جزاک اللہ خیر الجزا۔ بہٕ چھُس بیٚیہِ اَکہِ لَٹہِ گُزٲرِش کران، یوٚتامَتھ أنٛدۍ پٔکۍ آواز واتان چھِ، تِم مرد، یعنی مرد حضرات واتن مسجد پاکس منٛز، یعنی بستی ہٕنٛدۍ خاص کر یا اوٚنٛد پوٚک یِم چھِ، تِم تہِ واتن، یِمن گُنجٲیش آسہِ، تِم واتن انشاءاللہ مسجد پاکس منٛز۔ السلام عليكم ورحمة الله وبركاته. الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، قال الله تعالى: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كما صليت على سيدنا إبراهيم وعلى آل سيدنا إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطيئات. ربنا تقبل منا إنك أنت السميع العليم. میٛانیو عزیٖز دوستو، بہٕ کَرٕ نہٕ کانٛہہ نٔو کانٛہہ کَتھ کینٛہہ کہِ تُہۍ دٔپِو شاید ما آسہِ نوٚو دیٖن یُس اَسہِ بوزُن چھُ۔ دیٖن چھُ سُے یُس دیٖن اوٚن حضرت رسول رحمت علیہ الصلوۃ والسلام۔ قرآنِ کریٖمس اندر چھُ گۄڈٕنِچ سورہ پاک سورۃ الفاتحہ۔ یہِ چھُ الحمدللہ تقریباً تمام مُسلمانن یاد، چاہے تِم پٔرِیِن ٲسِن یا تِم پٔرِیِن نہ ٲسِن، مگر سورہ فاتحہ چھُ سارنٕے نوکہِ زبان۔ اتھ اندر چھُ کینٛہہ مضموٗن، تِمن مضموٗنن اگر تفصیٖل کرو، سۄ تفصیٖل چھُ پوٗرٕ قرآنِ پاک۔ اگر تِمن مضموٗنن تفصیٖل کرو، سُہ تفصیٖل چھُ پوٗرٕ قرآنِ پاک۔ ہٮ۪کو نہٕ تفصیٖل تیٖژاہ کٔرِتھ۔ البتہ یِم مےٚ کینٛہہ آیاتِ بینات تلاوت کٔرۍ، اتھ منٛز چھِ أسۍ عموٗماً اکھ دُعا منٛگان۔ یہِ چھُ سون بُزرگ تہِ منٛگان، سٲنۍ مرد و خواتیٖن، پٔرِیِن اَن پڑھ سٲری، اهدنا الصراط المستقيم۔ اور یہِ دُعا چھِ أسۍ فرضو علاوٕ نفلن اندر منٛگان، نفلو علاوٕ سُنتن اندر منٛگان، سُنتو علاوٕ تہجد، اشراق، اوابین، یۄس تہِ کانٛہہ نماز چھِ، تتھ نمازِ اندر چھِ أسۍ یہِ دُعا منٛگان۔ اگر أسۍ ونو کہِ مولوی صٲب چھُ دُعا منٛگان، خبر کیٛاہ پتہ أنٛدرٕ کیُتھ چھُ، کیٛاہ چھُ، دُعا گژھِ قبوٗل نہ گژھِ، لیکن ییٚتہِ چھُ ہر کانٛہہ منٛگن وول، ہر کانٛہہ انسان ہیٚکہِ غور کٔرِتھ کہِ یُس بہٕ یہِ دُعا منٛگان چھُس، یہِ چھا آز تام قبوٗل گوٚمُت کِنہٕ نہ۔ اَسہِ چھُنہٕ کٲنٛسہِ الزام دیُن کینٛہہ۔ بہٕ دِمہٕ پننِس پانس نظر، مےٚ کٔژ ؤری گٔے یہِ دُعا منٛگان، یہِ چھا قبوٗل گوٚمُت کِنہٕ نہ؟ یہِ منٛگان کیٛاہ چھِ أسۍ؟ اهدنا الصراط، اے رۄبا، اَسہِ کر سیوٚد وَتھ عطا۔ صراط الذين أنعمت عليهم من النبيين والصديقين والشهداء۔ کۄس وَتھ؟ سۄ وَتھ۔ تِمن انبیاہن ہٕنٛز وَتھ، تِمن صحابہ کرامن ہٕنٛز وَتھ، صدیق ٲسِن، شہداء ٲسِن، صالحین ٲسِن، یِم رۄب سٕنٛدۍ مقرب چھِ۔ مقرب تہِ چھِ تِم، مقبوٗل تہِ چھِ، تِہنٛز وَتھ کر ژٕ عطا۔ یَتھ وَتہِ پٮ۪ٹھ تِم پٔکِتھ کامیاب گٔے، اَسہِ تہِ کر سۄے وَتھ عطا۔ سۭتۍ غیر المغضوب علیہم ولا الضالین، نہ ما کر اَسہِ گمراہ لُکن ہٕنٛز وَتھ عطا، نہ تِمن لُکن ہٕنٛز وَتھ عطا یِمن پٮ۪ٹھ چون غضب۔ قرآنِ پاکس متعلق چھُ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ فرماوان، "ولکل آیۃ ظہرا و بطنا"، ہر آیتس چھُ اکھ معنی آسان، یُس سرسری عربی زانن وول تہِ ہیٚکہِ پرٛزنٲیِتھ، لیکن اکھ معنی چھُ، سُہ چھُ اتھاہ سمندر۔ تمہِ خٲطرٕ چھُ اکھ غوطہ زن گژھِ آسُن، یُس تیراک آسہِ، یُس سمندر کِس تہس ہیٚکہِ ؤسِتھ، تتہِ چھُ بوٚڑ بار خزانہٕ۔ یہِ خزانہٕ میلہِ نہٕ ہر کٲنٛسہِ، امہِ خٲطرٕ چھِ تیراکی ضروٗرت۔ تہٕ قرآنِ پاکس چھُ اکھ معنی ظٲہری آسان، بیٛاکھ معنی چھُ بٲطنی آسان۔ أسۍ کرو ظٲہری معنی بیان، بٲطنس وٲتۍ نہٕ أسۍ، أسۍ دِمو ظٲہرسٕے نظر۔ یُس أسۍ یہِ دُعا منٛگان چھِ، اتھ دُعاہس منٛز چھِ اللہ تعالیٰ اسہِ دپان کہِ تُہۍ مٔنٛگِو مےٚ سیوٚد وتھ، اسہِ مٔنٛج سیوٚد وتھ، یا رۄبا، اسہِ کر سیوٚد وتھ عطا۔ یہِ اوسا کٲفی کِنہٕ نہٕ؟ اگر اسہِ صراطِ مستقیم عطا گٔے، اسہِ چھا امہِ پتہٕ تہِ کینٛہہ منٛگنٕچ ضروٗرت؟ بظٲہر چھِ أسۍ کامیاب، لیکن اللہ پاک چھُ دُعہُک اسلوب ہیٚچھناوان، صرف ما مٔنٛگِو مےٚ نعمتٕے ہوت کینٛہہ، برونٛٹھ کُن مٔنٛگِو مےٚ تِم چیٖز تہِ یِم اتھ نعمتس کُنہِ تہِ اعتبار تباہ یژھن کرٕنۍ، تِمو چیٖزو نِش تہِ اجتناب۔ اگر أسۍ کٲشِر پٲٹھۍ سمجھاو، اسہِ چھُ شُپینس یا یورٕ تہِ چھُ اسہِ کینٛہہ فصل، مثلاً أسۍ نِمو ژوٗنٛٹھِچ مثال۔ اسہِ ییٚمہِ ساتہٕ یہِ ژوٗنٛٹھ سالانہ بعد وۄتھان چھِ، أسۍ چھِ پیکِنگ کران۔ وۄنۍ اگر اسہِ یہِ سٹور کرُن آسہِ، ژوٗنٛٹھۍ وٲلۍ چھِ اتھ سۭتۍ دوا پُڑِ تہِ تھاوان۔ اگر سٹورس منٛز اسہِ ژوٗنٛٹھ ژاو، اسہِ چھُ اطمینان کہِ ژوٗنٛٹھ چھُ محفوٗظ، لیکن یہِ دوا پُڑِ تھاونٕچ ضروٗرت کیٛاہ چھِ؟ اتھ چھُ وجہ یہِ چیٖز کہِ مُمکِن چھُ انمُرُن زن ژاو اندر، گگُر زن ژاو اندر۔ سُہ ما وٕچھِ سٲنِس نعمتس، سُہ وٕچھِ پننِس ضروٗرتس۔ تٔمِس چھَنہٕ پَے کینٛہہ کہِ گرٛیٖس کۭژاہ محنت چھِ کٔرمٕژ۔ تٔمِس چھِ پنٕنۍ مفادات۔ یہِ گرٛیوٗس چھُ اتھ ژوٗنٛٹھِس نعمت زٲنِتھ محفوٗظ تھاوان، لیکن سۭتۍ چھُنہٕ یہِ أتھی رُکان کینٛہہ، سۭتۍ چھِ تِم تدبیٖر اختیار کران کہِ یہِ ژوٗنٛٹھ گژھِ نہٕ کانٛہہ ضایع تہِ کرُن۔ یِہوٚے چھُ اہدنا الصراط المستقیم، صراط الذین انعمت علیہم غیر المغضوب علیہم ولا الضالین۔ سیوٚد وتھ کٔروٕ مےٚ تۄہہِ عطا، مگر زٕ ذمہٕ دٲری چھو تۄہہِ، اکھ بچٲیِو تُہۍ پنٕنۍ یہِ سیوٚد وتھ یہوٗدو نِش، بیٛاکھ بچٲیہُن یہِ پنٕنۍ وتھ نصارو نِش۔ اگر تۄہہِ یہِ سیوٚد وتھ رٔٹوٕ، پتہٕ دٔپِو تُہۍ، نہ حظ، ہُمن سۭتۍ تہِ پکو، یِمن سۭتۍ تہِ، تیٚلہِ چھَنہٕ یہِ صراطِ مستقیم، پھر یہ غلط بات ہے۔ اور اُمتِ مسلمس اندر چھُ وٕنکیٚس ساروی کھۄتہٕ بوٚڑ بار نۄقصان یِہوٚے۔ أسۍ چھِ دپان کہِ ییٚتہِ ہسا چھُ اَسہِ ہر أکِس سۭتۍ پکُن، اَسہِ چھُنہٕ کٲنٛسہِ سۭتۍ رِشتہٕ ژَٹُن۔ بالفاظِ دیٖگر أسۍ چھِ دپان عملاً رسولِ رحمت علیہ الصلوۃ والسلامو چھُنہٕ اَسہِ نِش پوٚز دیٖن اوٚنمُت۔ تِمو ہسا چھِ شعبہٕ تقسیٖم کٔرمٕتۍ۔ تِمو دوٚپ، یہوٗد گٔے الگ، نصارہ گٔے الگ، ہُم گٔے الگ، یِم گٔے الگ۔ لیکن أزکِس معاشرس منٛز چلہِ نہٕ یہِ دیٖن۔ مگر صبحن چھِ أسۍ پران آسان اورادِ فتحس اندر، رضینا باللہ تعالیٰ وبالاسلام دینا وبمحمد صلی اللہ علیہ وسلم نبیا۔ اتھ اورادِ پٮ۪ٹھ پھٹہِ ییٚتہِ کلہٕ۔ کینٛژو دوٚپ پرو، کینٛژو دوٚپ نہ پرو۔ لیکن یُس امیُک مشترکہٕ پیغام چھُ، سُہ چھُ حضرت امیر کبیر رحمت اللہ علیہ یہِ چیٖز بیان کران، یُس دیٖن ہٮ۪تھ بہٕ آوُس بصورت امانت، سُہ چھُ دیٖنِ برحق، دیٖنِ اسلام۔ اور ییٚمِس پروردگارس بہٕ عبادت چھُس کران، سُہ چھُ سُہ رۄب، ییٚمۍ رۄبن تمام انبیاء، تمام کائنات پٲدٕ کٔر۔ بہٕ چھُس نہٕ بیٚیِس کٲنٛسہِ رۄبس برونٛٹھ کَنہِ کلہٕ ترٛاونہٕ خٲطرٕ تیار۔ اور یہِ دیٖن دیُت مےٚ امانتن حضرت محمد عربی علیہ الصلوۃ وبمحمد صلی اللہ علیہ وسلم نبیا۔ یہِ چھُ پیغام کہِ تُہۍ چھِو مومن تیٚلہِ، ییٚلہِ تُہُنٛد رِشتہٕ بحال گژھِ کٕمن سۭتۍ؟ أسۍ دَپو، نہ حظ، أنٛدرٕ چھُ اَسہِ مسجد منٛز پیغمبر ضروٗرت، مگر معاشرس منٛز چلہِ نہٕ سون پیغمبر۔ ارے، یہ تو منافقت ہے، یہ کہاں ایمان ہے؟ ژٕ چھُکھ پانٛژن نمازن یہِ یژھان رۄبس برونٛٹھ کنہِ وعدٕ کران، نہ حظ، میون دیٖن چھُ دیٖنِ اسلام، میون پیغمبر چھُ محمد عربی علیہ الصلوۃ۔ بس مسجد منٛز درٛاو یہِ مسلمان نٮ۪بر، أمِس چھُ رۄب تہِ گژھان مٔشِتھ اور محمد کو بھی بھول بیٹھتا ہے۔ أمِس انسانس چھُ شریعتٕچ زبان ونان منافق فی العمل۔ یِتھ کٲٹھۍ اکھ طبقہٕ چھُ آسان اعتقادن منافق، سُہ چھُ زیٚوِ دپان دیٖن، مگر أنٛدرٕ چھُ تٔمِس کُفر آسان۔ بیٛاکھ گوٚو مُسلمانن ہُنٛد سُہ طبقہٕ، یُس زیٚوِ دپان، رۄبا ژٕ چھُکھ مےٚ، لیکن نیٚبرٕ کنہِ چھُنہٕ عملی مٲدانس منٛز رۄبس ماننہٕ خٲطرٕ تیار، یہ تو عملی منافق ہے۔ وۄنۍ کُس روٗد ییٚتہِ یہِ ہسا اوراد پرن وول تہٕ نہ پرن وول؟ یہاں تو ہر کوئی یہی سب کچھ کرنے والا ہے۔ أسۍ چھِنہٕ محمد عربی علیہ الصلوۃ والسلامن معاشرس منٛز نِنہٕ خٲطرٕ تیار۔ اَسہِ چھُ دوٚپمُت بس دیٖن محدوٗد رکھو مسجد تک۔ دوستو، یہ قوم کامیاب نہیں ہو سکتی ہے ییٖتِس کالس نہٕ سانٮ۪ن معاملاتن اندر، سٲنِس معاشرتس اندر، ہر شعبس اندر دخل اندازی کرِ اسلام، تب جا کر ہم کیا ہو سکتے ہیں، أسۍ گژھو تیٚلہِ کامیاب۔ سون اسلام چھُنہٕ مسجد تام محدوٗد۔ یہِ کتھ چھُس بہٕ امہِ موٗجوٗب عرض کران، اسہِ چھِ علماہن وٕنکیٚس لُکھ الزام دِوان، دپان، نہ حض، تُہۍ چھِو تقسیٖم کران اُمتس، تُہۍ چھِو دپان، نہ، ہُم ترٛٲیہُکھ یہِ کُن، یِم ترٛٲیہُکھ یہِ کُن۔ ییٖتِس کالس مسلکن ہٕنٛز کتھ چھِ، یہِ چھِ ہش تہٕ نۄش لڑٲے، یہِ چھِ قابلِ برداشت۔ ہش نۄش، یِم چھِ تیٚلہِ تہِ پانہٕ ؤنۍ رِشتہٕ آسان۔ لیکن اکھ نیٚبرِم یِیہِ، پتہٕ لاگہِ سُہ ہشہِ کینٛہہ ونُن، نۄش چھا ژھۄپہٕ کٔرِتھ بیٚہوان؟ تۄہہِ کیٛاہ چھُو باسان تجرُبہٕ؟ کانٛہہ وۄپر آو، تٔمۍ ووٚن ہشہِ کینٛہہ، نۄش چھا تَمہِ ساتہٕ ژھۄپہٕ کٔرِتھ بیٚہوان؟ نہ، سۄ چھِ انتقامس پٮ۪ٹھ یِوان۔ کٲنٛسہِ ووٚن نۄشہِ کینٛہہ، ہش چھِ نٮ۪بر نیران۔ بیٛاکھ گوٚو یِمن دۄن ہُنٛد أنٛدرِم اختلاف، یہ تو گھر کی چار دیواری کا اختلاف ہے۔ نیٚبرِم سُنٛد اختلاف چھُنہٕ یِم برداشت کران۔ اسلام چھُ برحق، سُہ چاہے مذہب چہِ شکلہِ اندر کرو بیان، مسلک چہِ شکلہِ اندر کرو بیان، مکتبہ فکرِ شکلہِ اندر کرو بیان، یہ تو الگ بات ہے۔ لیکن ییٚتٮ۪ن اسلام تہٕ کفر چھُ، تتٮ۪ن ہٮ۪کو نہٕ اتھ چیٖزس أسۍ مسلکُک ناو دِتھ۔ مسلک کی بات اندر کی بات ہے۔ لیکن ییٚتہِ اکہِ طرفہٕ اسلام چھُ، بیٚیہِ طرفہٕ کفر، تتہِ کِتھ کٲٹھۍ دپو أسۍ، نہ، یہاں بھی سمجھوتا چلے گا؟ آز کٔژِم تٲریٖخ چھُ؟ انگریزی رٮ۪تُک اعتبار 25 دسمبر۔ آز منوو سانیو کٲشرٮ۪و مُسلمانو کیٛاہ غٲرو اکھ دۄہ یتھ أسۍ ونان کیٛاہ چھِ؟ کرسمس۔ کیٛاہ منوو؟ کرسمس۔ علماء چھِ پابند، اتھ مہ کٔرِو تردید۔ علماءن چھِ ممانعت، اتھ خلاف مہ ؤنِو، کیٛازِ اکھ طبقہٕ چھُ مُسلمانن منٛز اُکُن تہِ گوٚمُت۔ اگر تۄہہِ یِمن خلاف ووٚنوٕ، تِم کرن پگاہ فنڈ دیُن بنٛد، اسہِ پکہِ نہٕ مسجد۔ ییٚلہِ علماء یِن یِمن چیٖزن منٛز تہِ رُکاونہٕ، اکھ وقت واتہِ قرآنِ پاکس آسہِ اسہِ قُفل کرُن، یہِ آسہِ اسہِ کتھ حوالہٕ کرُن؟ المارِ کرُن حوالہٕ، اسہِ آسہِ نہٕ ییٚتہِ پوٚز ونُن۔ ارے بھائی، پھر دین کس چیز کا نام ہے؟ اگر پابندی قرآنِ پاکس چھِ، اگر پابندی رسول رحمت علیہ الصلوۃ والسلام ہٕنٛز سیرت وننس چھِ، پھر یہ اسلام کس چیز کا نام اسلام ہو سکتا ہے؟ تیٚلہِ کُس أسۍ گِلہٕ شِکوٕ غٲرن کران کہ وہ آئے دن جو ہے ہمارے اسلام میں جو ہے مداخلت کرتے ہیں؟ یہ مداخلت چھُ وٕنکیٚس سُہ عملاً کُس کران؟ مسلمان بھی کرتا ہے۔ اَمے موٗجوٗب چھُس بہٕ یہِ چیٖز عرض کران کہِ پنُن پان نِکھٲرِو۔ أسۍ چھِ واللہ کامیاب تیٚلہِ ییٚلہِ أسۍ مُسلمان روزو۔ اگر سٲنِس اسلامس اندر معموٗلی کینٛہہ گندگی ژایہِ، أسۍ روٗدۍ نہٕ تیٚلہِ مومِن تہٕ مُسلمان۔ أمِس انسانس وٕچھِ نہٕ پگاہ رسول رحمت علیہ الصلوۃ والسلامو شفقت چو نظرو۔ یہِ اسلام چھُ اسہِ بڑٕ قربٲنی سان یوٚت ووتمُت۔ اتھ اسلامس چھُ پٔتۍ کِنۍ بوٚڑ بار عظیٖم خوٗن پیوٚمُت بُتھِ دیُن۔ سانیو ماجو کوریو چھُ پنُن عزت امہِ خٲطرٕ قربان کوٚرمُت۔ اسہِ چھُ وٕنکیٚس دپان، نہ، ہم ہر ایک کے ساتھ چل کے رہیں گے۔ أسۍ کُس ماز کھٮ۪وان گرن اندر؟ یُس حلال ماز أسۍ کھٮ۪وان چھِ، کُس کُس ماز چھِ أسۍ گرِ کھٮ۪وان؟ اگر دُپاین ہٕنٛز کتھ کرو تہٕ کۄکرن تہٕ بطخن ہٕنٛز کتھ کرو، اگر ژُپاین ہٕنٛز، گُپنن ہٕنٛز کتھ کرو، یِمن ژُپاین سۭتۍ چھُنہ ہوٗن تہِ؟ أسۍ چھا یہِ کھٮ۪نہٕ خٲطرٕ تیار؟ کیٛازِ؟ وۄنۍ زن گژھِ پگاہ ترٛایہِ کانٛہہ مارکیٹس اندر کانٛہہ یِہوٚے دُکان، تُہۍ کیٛاہ کٔرِو تَمہِ ساتہٕ؟ أسۍ کرو نا مذمت، اگر نہٕ کامیاب گژھو مذمت کرو، لیکن اگر کٲنٛسہِ جواب دیُت بُتھِ کہ یہاں ایک ساتھ ہر ایک کو چلنا ہے، یہِ ہوٗن کھٮ۪نہٕ وول تہِ چھُ کانٛہہ طبقہٕ موٗجوٗد، چھُنا؟ سور کھٮ۪نہٕ وول تہِ چھُ کانٛہہ طبقہٕ موٗجوٗد، لہذا اس کے کھانے والے بھی لوگ موجود ہیں۔ تۄہہِ پزِوٕ سمجھوتہٕ کرُن، کروا؟ ارے کیوں نہیں کرنے کے لیے ہم تیار ہیں۔ اتھ چھِ زٕے چیٖز، یا تہِ چھِ أسۍ شرعن سمجھان حرام تہٕ تٔتھۍ وجہس پٮ۪ٹھ، یا تہِ چھُ سون نفس اتھ ناپسند کران تٔتھۍ وجہس پٮ۪ٹھ۔ یعنی کہ یا تو نفس کی مانو یا نبی کی مانو، یِمنٕے دۄن چیٖزن پٮ۪ٹھ چھِ أسۍ کٲنٛسہِ سۭتۍ اختلاف کرنہٕ خٲطرٕ تیار۔ جب اس مسئلے میں ہمارا قانون یہ چل سکتا ہے، ییٚلہِ أسۍ ہُمن چیٖزن تردید کران ہو، یا چھُ غیر مسلمن ہُنٛد شعار، یہِ چھُنہٕ اسلامُک شعار، یہِ چھَنہٕ اسلامٕچ علامت تہِ، یہ اسلام کا عمل نہیں ہے۔ تَمہِ ساتہٕ کیٛاہ چھِ دَپان، نہ، علماء چھِ تشدد کران۔ تیٚلہِ چھُنہٕ ییٚتھٮ۪ن تہِ تشدد کرُن، پھر ہمیں کتا کھانا چاہیے؟ تیٚلہِ پَزِ شراب تہِ چیوٚن، یہ بھی کوئی طبقہ پینے والا ہے۔ ان الدین عند اللہ۔ ییٚلہِ تُہۍ دَپان چھِو اَسہِ چھُ اسلامس پٮ۪ٹھ روزُن، پھر آپ سے مقابلہ ہونا ہے، تیٚلہِ چھُو تۄہہِ کٲنٛسہِ نتہٕ کٲنٛسہِ طبقس سۭتۍ اختلاف کرُن۔ یہِ اختلاف پیوٚو نہٕ تۄہہِ کرُن کینٛہہ، یہِ اختلاف کوٚر محمد عربی علیہ الصلوۃ والسلام۔ تِمن ہِش حرص ٲس نہٕ کٲنٛسے مخلوقس منٛز حٲصِل کہِ ییٚمِس نبیَس دِلس اندر یہِ تمنا ٲس کہِ میانہِ اُمتُک، بلکہِ پٔتمٮ۪ن اُمتن ہُنٛد کانٛہہ فرد گژھِ نہٕ جہنمس گژھُن۔ اتنا رویا کرتے تھے محمد عربی علیہ الصلوۃ۔ لیکن اللہ کا قانون یہ ہے کہ جس پر پیغمبروں کو بھی بالادستی حاصل نہیں ہے۔ ربن کٔرۍ قرآن پاکس منٛز ترٛےٚ صوٗرتہٕ نٲزِل۔ سورہ مومنون چھا؟ چھا قرآن پاکس منٛز؟ سورہ منافقون چھا؟ اور سورہ کافرون۔ یہِ تقسیٖم کٔمۍ کٔر؟ یہِ کُس کران یہِ تقسیٖم؟ یہ اللہ کی تقسیم ہے۔ یہِ چھَنہٕ نبی سٕنٛز ذٲتی تقسیٖم کینٛہہ، یہ تقسیم اللہ کی ہے۔ کیٛازِ رۄبن کوٚر انسان پٲدٕ، سُے چھُ زانان یِمو منٛز کُس چھُ میون فرمان بردار واضح، یِمو منٛز کُس چھُ میون نافرمان اور یِمو منٛز کُس چھُ ڈبل پاسی چلاوان۔ یہ اللہ جانتے ہیں۔ ییٚلہِ یہِ رۄب سٕنٛدِس قانوٗنس منٛز یِم ترٛےٚ دفعہ تہٕ آیٖن موٗجوٗد چھِ، أسۍ کیٛازِ دَپو کٲشِرۍ مُسلمان نہ حض سٲری پکناوہوکھ یِکوَٹَے؟ تیٚلہِ چھا قرآن پاک غلط پیغام دِوان؟ وبالقرآن، یہِ کُس وَنان؟ یہِ کُہُنٛد پیغام؟ وبالقرآن، ییٚتہِ چھُنہ امیر کبیر رحمۃ اللہ علیہ فرماوان، ییٚلہِ أسۍ قرآن پاک پنُن امام تسلیم کوٚر، امیُک مطلب یہِ چھُ امام تیٖتِس کالس، ییٖتِس کالس بہٕ مقتدی بٔنِتھ چھُس۔ اگر مےٚ کوٗشِش کٔر کہِ بہٕ کھوٚتُس أمِس برونٛٹھ گژھُن، حضوٗرا فرموو، یُس تۄہہِ مسجد ہُنٛد امام چھُ آسان، کوٗتاہ تہِ نابکار تہٕ نالایق ٲسِن، کوٗتاہ تہِ نالایق ٲسِن۔ پہلی بات یہ ہے کہ اگر تُہۍ امامس وٕچھِو گۄناہ گژھان، أمِس کٔرِو پردٕ پوشی، أمۍ سُنٛد گۄناہ مہ کٔرِو کھُلے عام بیان، کیازِ کہِ یِہنٛدِس احترامس سۭتۍ چھُ واریاہ لُکھ نٮ۪ماز پران۔ یِہُنٛد احترام دِلس منٛز تھٲیِتھ چھُ زٕ صفہٕ مسجد پاکس منٛز یِوان۔ اگر یِہُنٛد گۄناہ نٮ۪بر کُن درٛاو، لُکھ چھِ گۄڈٕنِچ کٲم کران، مسجد گژھنہٕ چھِ لُکھ کیٛاہ کران؟ تٔتھۍ چھِ چھُٹی کران۔ لہذا أمِس اگر تۄہہِ تنقیٖد چھُو کرٕنۍ، کھُلے عام مہ کٔرِو، أمِس کٔرِو محدوٗد درجس منٛز تنقیٖد۔ دوٚیِم کتھ، یہِ چھُنہٕ معصوم عن الخطا، أمِس تہِ چھُ تُہنٛدۍ پٲٹھۍ یہِ گۄناہ آسان۔ تۄہہِ آسنو ژور، أمِس ٲسۍتن زٕ، یِہوٚے فرق ہیٚکہِ ٲسِتھ، مگر آسہِ أمِس تہِ۔ حضوٗرا فرموو، ییٚلہِ یہِ شخص ییٚمہِ صفہٕ پٮ۪ٹھ مصلی نبوتس پٮ۪ٹھ کھسان چھُ، أمۍ سُنٛد مقام چھُ عرشِ معلیٰ سلام کران۔ یہِ چھُنہٕ وۄنۍ لۄکٹہِ پایہِ روزان۔ مسلم شریفس اندر چھِ روایت، اگر کانٛہہ شخص امامس برونٛٹھ رکوعس وسنے، مقتدی ووٚتھ رکوعس، امامس چھُ وۄنۍ وسنے، گۄڈے کٔمۍ لگٲو وۄٹھ؟ حضوٗرا فرموو، مےٚ چھُ خوف کہِ قیامتُک دۄہ گژھِ نہٕ یہِ مقتدی خنزیر، ہُہ، یہِ ہسا کھرٕ شکلہِ اندر وسُن۔ کتھ شکلہِ اندر؟ حالانکہ دُنیا چھُ مانان امام صٲبس چھِ 50 غلطی۔ أمِس مُجرمس تہِ مخالفت کرٕنۍ چھنہٕ رۄبس پسند۔ ییٚتہِ قرآن پاک سُہ امام چھُ، ذالک الکتاب لا ریب۔ ییٚلہِ انسان اتھ امامس مخالفت کرِ، خنزیر بننُک چھُنہ اندیش؟ کچھ بھی ہونے کا اندیشہ ہے۔ لہذا میانیو عزیز دوستو، دور چھُ وٕنکیٚس اکھ بدل اکھ چلان۔ حضرت رسول رحمت علیہ الصلوۃ والسلام ٲسۍ اکہِ دۄہ بِہِتھ تشریف ٲسۍ تھٲوِتھ، صحابہ کرام ٲسۍ أنٛدۍ أنٛدۍ۔ یِم ٲسۍ دِلس منٛز یژھان کہِ أسۍ پرٛژھو کینٛہہ سوالات بُنیٲدی حضور علیہ الصلوۃ والسلامن، مگر أنٛدرٕ اوسُکھ احساس گژھان خبر پرٛژھنس منٛز ما گژھِ بے ادبی، پرٛژھنس منٛز ما گژھِ، لیکن أنٛدرٕ اوس تڑپ۔ اللہ پاکن ییٚمہِ ساتہٕ صحابہ کرامن ہٕنٛز دِلٕچ تڑپ زٲنۍ اور علم تہِ اوس، علم وہبی اوس، اللہ تعالیٰ ہن سوٗز حضرت جبرائیل علیہ الصلوۃ والسلام۔ دوٚپنس، میانٮ۪ن صحابہ کرامن چھِ دِلس منٛز تڑپ، یِم پرٛژھان، مگر یِمن چھُ اُستاد سُنٛد یوٗتاہ احترام کہِ پرٛژھُن ما بنہِ بے ادبی، پرٛژھُن ما بنہِ۔ لہذا احترام مدِ نظر تھٲیِتھ، یِہٕنٛز ضروٗرت مدِ نظر تھٲیِتھ، جبرائیل آو بشکلِ انسان سوزنہٕ اوٚتھن۔ یُتھُے جبرائیل آو، یِمو کوٚر سلام۔ سلام کٔرِتھ صحابہ چھِ بیان کران، اذ طلع علینا رجل شدید الثیاب، اچانک آو اکھ شخص، أمِس اوس زیبِ تن پلو، بالکل سفید پوشاک، ولا یعرف منا احد ولا یری علیہ اثر السفر۔ أمِس اوس نہٕ اَسہِ منٛز زانان تہٕ پرٛزناوان تہِ کٕہٕنۍ، اَمیُک مطلب ییٚتیُک اوس نہٕ۔ ولا یری علیہ اثر السفر، اور سفرٕچ علامت تہِ ٲسٕس نہٕ کینٛہہ، نہ چھُ ییٚتیُک، نہ چھُ مسافر باسان، چھُ کُس؟ پتہٕ فرموو رسول رحمت علیہ الصلوۃ والسلام وفات برونٛٹھ 60 دۄہ فاروق اعظمس، اذ جاءہ رجل فہو جبرائیل۔ یہِ اوس کُس؟ جبرائیل علیہ الصلوۃ۔ یۄس تۄہہِ دِلس منٛز تڑپ ٲسوٕ کہِ أسۍ پرٛژھو کینٛہہ سوال، اللہ تعالیٰ آو تُہنٛز ضروٗرت پوٗرٕ کرنہٕ خٲطرٕ سوٗزُن کُس؟ جبرائیلو کٔرۍ ترٛےٚ سوال، بلکہِ ژور۔ ما الایمان، گۄڈٕنیُک سوال۔ دوٚیِم، ما الاسلام، ما الاحسان، ترٛےٚ سوال گٔے یِم۔ اور ژوٗرِم کوٚرُن سوال، متی الساعہ، یا رسول اللہ صلی اللہ، یہِ فرمٲیتو قیامت کر یی؟ پیغمبر صٲبن دیُت اصوٗلی جواب، ما المسؤول عنہا باعلم من السائل۔ اتھ سوالس چھُنہٕ پیغمبرس نِش جواب، یہِ تھٲیِو، یہِ چھُ رۄب سُنٛد راز۔ اتھ چھُ علم کُس زانان؟ یہِ تھٲیِو۔ اچھا، حضوٗرو فرموو، قیامت کر یِیہِ، کتھ تٲریٖخس پٮ۪ٹھ، کتھ ؤریس، یہِ علم چھُنہٕ مخلوٗقس حٲصِل کینٛہہ۔ البتہ یہِ چیٖز چھُ مےٚ علم حٲصِل کہِ قیامت یِنہٕ برونٛٹھ سپدن کینٛہہ علامتہٕ، کینٛہہ نِشٲنی، تِم ونہو تۄہہِ بہٕ۔ کینٛہہ علامتہٕ آسن واضح، کینٛہہ آسن تھوڑا ڈٔکی چھُپی، مگر تِم علامتہٕ ونہو تۄہہِ بہٕ۔ تِمو منٛز فرمایہِ رسول رحمت علیہ الصلوۃ والسلام واریاہ بجہِ بجہِ علامتہٕ۔ اکھ علامت فرمووُکھ یہِ، کان یمسی الرجل مؤمنا و یصبح کافرا، کالہٕ شۄنٛگہِ انسان مسلمان بٔنِتھ، صُبحن وۄتھِ سُہ کٲفر۔ صُبحن وۄتھِ سُہ۔ نام تہِ آسہِ سُہ تی، تٔمِس بدلہِ نہٕ شجرٕ، یہِ تٔمِس ناو مٲلۍ ماجہِ تھوٚمُت آسہِ، سُے ناو روزِ تٔمِس۔ لیکن صُبحن وۄتھِ سُہ، تِہُنٛد ایٖمان آسہِ برباد گوٚمُت، سُہ آسہِ کُفرس منٛز ژومُت۔ محدثیٖن چھِ اَتھ جایہِ بحث کران، اما سنا تٔمۍ کُس کُفر آسہِ راتس منٛز کوٚرمُت؟ یہِ آسہِ نہٕ کُنہِ جایہِ گوٚمُت کینٛہہ، أمۍ آسہِ نہٕ کانٛہہ مُرشد بدلومُت کینٛہہ، أمۍ آسہِ نہٕ کانٛہہ سبق بدلومُت کینٛہہ۔ ییٚلہِ کالہٕ مومِن چھُ اورادِ فتحیہ پٔرِتھ، صُبحن کِتھ کٔنۍ بنہِ کٲفِر؟ دوستو، سوشل میڈیاہن دیُت یہِ مسلہٕ حل کٔرِتھ۔ سوشل میڈیا آو انسانس برونٛٹھ کنہِ، اتے قٕسمہٕ قٕسمٕکۍ انسان برونٛٹھ کُن، قٕسمہٕ قٕسمٕکۍ انسانٕے برونٛٹھ کُن۔ کٲنٛسہِ ہُنٛد نظریہ بوٗز أمۍ، أمۍ تھوٚو یہِ ذہنس اندر، یِہنٛدِس مٲلِس چھَنہٕ پَے۔ صُبحن ووٚتھ یہِ، أمِس اوس دِل کُفرس کُن مٲیِل گوٚمُت، یہِ اوس کُفرس پٮ۪ٹھ مطمئن۔ تتھ منٛز چھُ یِہوٚے اکھ چیٖز، کرسمس ڈے، حضرت عیسیٰ علیہ الصلوۃ والسلام ہُنٛد یومِ ولادت مناوُن۔ آز برونٛہہ تقریباً 5-6 ؤری گوٚو مےٚ جوٚمِس اندر أکِس عیٖسٲیِس سۭتۍ مُلاقات۔ أتھۍ مسلس پٮ۪ٹھ چلے کتھا۔ پتہٕ ووٚن مےٚ تِمن، تُہۍ ؤنۍتو مےٚ، 25 دسمبر کُس چھُو تُہۍ ونان، امہِ دۄہ چھُ حضرت عیسیٰ علیہ الصلوۃ والسلام زامُت؟ اللہ گواہ، مسجد میں بیٹھا ہوں۔ قسمن ووٚنُن، دوٚپُن، آج تک ہمارے علماء کو بھی یہ بات پتہ نہیں چلی۔ لیکن تھوٚوُکھ اکھ دۄہ ناوٕ جُڑٲیِتھ۔ اچھا ٹھیٖک ہے، حضرت عیسیٰ زاو کُنہِ نتہٕ کُنہِ دۄہ، یہ تو واضح بات ہے۔ قرآن پاک چھُ بیان کران، ییٚمہِ دۄہ بہٕ زاوُس، سُہ دۄہ تہِ چھُ مُبارک۔ ییٚمہِ دۄہ بہٕ زاوُس، سُہ دۄہ چھُ، اور ییٚمہِ دۄہ بہٕ ییٚمہِ دُنیا وصال کرٕ، سُہ دۄہ تہِ چھُ مُبارک۔ لیکن اس دن کے اندر جتنی بے حیائی اور بے شرمی سے کام لیا جاتا ہے، کیا یِم لُکھ چھا قرآن پاک کِس مضموٗنس مُطٲبِق عمل کران؟ اس دن کے اندر جتنی بے حیا اور بے شرمی ہوتی ہے، اگر حضرت عیسیٰ علیہ الصلوۃ والسلام کی یوم ولادت کا دن قابل مبارک، تیٚلہِ گژھِ امہِ قومٕچ عمل تہِ آسٕنۍ قابل مبارک۔ گژھان چھِ تمہِ دۄہ یہِ چیٖز، اس دن مرد عورتوں کا ایک جگہ ایک بہت بڑا ٹھاٹھیں مارتا سمندر جمع ہو جاتا ہے۔ قربان گژھا محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضور علیہ الصلوۃ والسلام ہٕنٛز ذات ٲس ہر عٲبہٕ نِش پاک تہٕ صاف۔ اُمِ حبیبہ آیہِ اَکہِ دۄہ رسول رحمت علیہ الصلوۃ والسلام نِش۔ بیٛاکھ رِوایت چھِ اُمِ حمیدیہ۔ أمۍ کوٚر عرض، یا رسول اللہ، بہٕ حض چھَس یژھان بہٕ پَرٕ ہا تۄہہِ پٔتۍ کِنۍ نماز۔ سوال وٕچھِو، یہِ چھُ بخاری شریفس اندر رِوایت۔ حضوٗرو فرموو، تُہۍ ہیٚکِو مےٚ پٔتۍ کِنۍ نماز پٔرِتھ؟ حضوٗر کتہِ ٲسۍ نماز پرناوان؟ مسجدِ پاکس اندر، یا تہٕ پرنووُکھ مسجدِ حرامس اندر، یا چھُ مسجدِ اقصاہس اندر، یا تہٕ مسجدِ نبویس اندر۔ یِمن ترٛٮ۪ن مساجدن اندر کٔر مستقل امامت پانہٕ محمد عربی علیہ الصلوۃ۔ اور روایتن اندر چھِ یِمن ترٛٮ۪ن مسجدن ہٕنٛدۍ عجیب و غریب فضٲیل۔ أکِس مسجد چھُ 50,000 نمازن ہُنٛد ثواب أکِس نمازِ، بیٚیِس چھُ 1,000 نمازن ہُنٛد ثواب، بیٚیِس چھُ پانٛژن ہُنٛد، بیٛاکھ روایت چھُ 50,000، لچھُک تہِ تذکرٕ آمُت۔ سۄ تھاوو أسۍ فی الحال یِکُن، تتھ چھُ سندِ کلام۔ اُمِ حمیدیہ چھِ بیان کران، بہٕ حض ٲسٕس یژھان بہٕ پرٕ ہا تۄہہِ پٔتۍ کِنۍ نماز۔ رسول رحمت علیہ الصلوۃ والسلام فرموو، منع چھُنہٕ کینٛہہ، تُہۍ ہیٚکِو پٔرِتھ۔ لیکن مےٚ پٔتۍ کِنۍ میانہِ مسجد منٛز نماز پرنہٕ کھۄتہٕ بہتر چھُ ژٕ پرکھ گرِکِس تتھ کمرس اندر ییٚتہِ نہٕ لُکن ہٕنٛز آمد رفت چھِ۔ کیٛازِ؟ نماز ٲسی ژےٚ ییٚتہِ تہِ نکھٕ، نماز ٲسی ژےٚ ہوٚتہِ تہِ نکھٕ۔ لیکن یُس عزتُک مسلہٕ چھُ أکِس خاتوٗن تِہُنٛد امتیاز، اگر ہوٚتہِ پٮ۪ٹھ یوٚتامَتھ یِنس منٛز کٲنٛسہِ مداخلت کٔر چٲنِس عزتس، چون سورُے سرمایہِ گوٚو ضایع تہٕ برباد۔ چون سورُے سرمایہِ گوٚو ضایع۔ تہٕ اگر مسجد منٛز روزِ امیُک انتظام، زنہِ تہِ ہیٚکن کتہِ پٔرِتھ۔ لیکن مسلہٕ چھُ الگ۔ حضوٗرن ہُنٛد دور اوس خٲرُک دور۔ اگر تمہِ دۄہ کانٛہہ شرارت کرِ ہا، بذریعہ وحی ٲس پَے لگان فلٲنۍ کٔر شرارت۔ لیکن آج وحی کا دور نہیں ہے۔ زٔنۍ نیرِ گرِ پٮ۪ٹھ مسجد تام، اس کا ایمان کیا، اس کی عزت پامال ہو سکتی ہے۔ آئے دن ہم وہ حادثات دیکھتے رہتے ہیں۔ ییٚلہِ یوٗتاہ مُقدس دور اوس، حضوٗرو کٔر تدبیٖر اختیار کہِ چانہِ کھۄتہٕ چھُ بہتر ژٕ کتہِ پرکھ نٮ۪ماز؟ مسجد منٛز کرِ کانٛہہ گۄناہ بظٲہِر اور حضوٗرن ہُنٛد دور آسہِ، کیسے ممکن ہو سکتا ہے؟ وۄنۍ اگر آیہِ خاتوٗن، بوٗزِو، مسلم شریفس منٛز چھِ رِوایت، حضوٗرو فرموو، وۄنۍ اگر خاتوٗن آیہِ مسجد پاکس منٛز، مرد حضرات چھِ گۄڈٕنِکِس صفس، امہِ پتہٕ چھُ نابالغ بچہٕ دوٚیمِس صفس، تمہِ پتہٕ چھُ خنثی مشکل، لاسٹ کِس صفس منٛز پردس منٛز اگر زنہِ موٗجوٗد چھُ، امام صٲب چھُ نماز پرناوان، أمِس گٔے کُنہِ جایہِ غلطی، مرد حضرات چھِ شۄنٛگِتھ نمازِ منٛز، یِم چھِ مشور، یہِ ہسا غور و فکر کران دُنیاہس، یِمن چھنہٕ پَیی کہِ امامس کتھٮ۪ن گٔے غلطی۔ قرآن حضوٗرو فرمو، التسبیح للرجال، بیٛاکھ رِوایت، التکبیر للرجال والتفسیق للنساء۔ امامس توجہ دِنہٕ خٲطرٕ، ہٮ۪س دِنہٕ خٲطرٕ، مرد حضرات پٔرِن اللہ اکبر یا پٔرِن سبحان اللہ یا امہِ علاوٕ تہِ تِم کلمات یِم قرآن و سنتٕکۍ کلمات چھِ۔ اگر مردن پاے لٔج کہِ امامن کیٛاہ کٔر غلطی، وۄنۍ اگر مرد حضرات شۄنٛگِتھ چھِ، زنہِ چھِ پٔتۍ کِنۍ، یِمن فرموو شریعتن زیٚوِ سۭتۍ مہ کٔرِو سبحان اللہ الحمدللہ۔ والتصفیق للنساء، یِمن چھُ اتھٕ ترٛاوُن اتھس پٮ۪ٹھ، بیٛاکھ گوٚو یِتھ کٲٹھۍ۔ اگر اکھ بُزرگ خاتوٗن تہِ سیوٚد اَتھٕ سیٚدِس اَتھس پٮ۪ٹھ ترٛایہِ، اَتہِ چھِ لۄکچہِ کورِ ہٕنٛز آواز نیران۔ اگر ہلہِ اَتھٕ ترٛایہِ، اَتھ چھُ تھوڑا نیران مۄٹہِ آیہِ۔ شریعتن کوٚر یِہنٛدِ عزتُک یوٗتاہ زیادٕ خیال، اگر ژےٚ پٔتۍ کِنۍ أمِس لُقمہٕ چھُے دیُن، زیٚوِ سۭتۍ مہ دِ، کَمہِ سۭتۍ دِ؟ اَتھٕ سۭتۍ، مگر سُہ تہِ اُلٹہٕ اَتھٕ ترٛاو، اُلٹہٕ اَتھس، تاکہِ اِمام سُنٛد توجہ گژھِ نہٕ ژےٚ کُن گژھُن۔ اگر أمۍ سُنٛد توجہ ژےٚ کُن گوٚو، یہِ چھُ بظٲہِر سجدٕ رۄبس کران، مگر کران کٔمِس چھُ؟ اَتہِ روزِ نہٕ نٮ۪ماز۔ یہ ہے اسلام کا درس حیا۔ اور کرسمسُک ییٚلہِ تہِ دۄہ آو، مرد عورتوں کا اختلاط ہوتا ہے، تَتہِ یۄس بے حیٲیی تہٕ بے شرمی چھِ گژھان، اللہ حفاظت فرمائے کہ کیا کچھ نہیں ہوتا ہے۔ گژھان چھا یِم چیٖز؟ ارے یِہوٚے چیٖز چھُ سُہ کہِ رسول رحمت علیہ الصلوۃ والسلام فرمو، کالہٕ شۄنٛگہِ اِنسان مُسلمان، صُبحن کیٛاہ وۄتھِ؟ نہ حظ، اور گژھنہٕ سۭتۍ کیٛاہ گژھِ؟ اور گژھنہٕ سۭتۍ کیٛاہ گژھِ؟ بوٗزِو، اور گژھنہٕ سۭتۍ کیٛاہ چھُ گژھان۔ یہِ چھو تۄہہِ یہِ مثال پانہٕ پانہٕ معلوٗم، دَپان، صحبت صالح ترا صالح کُنن، و صحبت طالح ترا طالح۔ صحبت چھُ پنُن اثر اکھ آسان۔ بخاری شریفس اندر چھِ روایت، رسول رحمت علیہ الصلوۃ والسلام فرمو، مشرکن سۭتۍ ما ٲسِو بیہوان، تِمن سۭتۍ بیہنہٕ سۭتۍ کیٛاہ گژھِ؟ اگر بہٕ یورٕ گوٚوُس، یورٕ تہِ گوٚوُس مومِن، تورٕ تہِ اوس مومِن، گژھِ کیٛاہ؟ نہ، اَکہِ دۄہ شریعتن کٔرٕے ژےٚ یَتھ چیٖزس پابندی، اگر نہٕ ژٕ مُجرمس سۭتۍ نفرت کرکھ، مگر گۄناہس سۭتۍ چھے ژےٚ نفرت ضروٗر کرٕنۍ۔ ییٚلہِ ژٕ آز گوٚوُکھ، ژےٚ چھُے گۄناہس سۭتۍ تہِ نفرت تہٕ گۄناہ گارس سۭتۍ تہِ نفرت۔ ییٚلہِ ژٕ یِہنٛدِس صحبتس منٛز بار بار یِکھ، بار بار یِکھ، ژےٚ گژھی یِہنٛدِس شرکس پٮ۪ٹھ اَکہِ نتہٕ اَکہِ دۄہ نرمی ہٕنٛز راے ظٲہِر۔ اکھ وقت واتہِ، اگر نہٕ ژٕ شرک کرکھ، کم از کم أمِس مشرکس خلاف دِکھ نہٕ ژٕ کٲنٛسہِ محاذ آرٲیی تہٕ کرنہٕ۔ ہے، کوٚرُن تہٕ کوٚرُن، وۄنۍ کیٛاہ، ژٕ کُس چھُکھ أمِس ونان وول؟ کم از کم یہِ سپورٹ کرکھ ژٕ أمِس۔ اور یِہوٚے آسہِ چانہِ ایٖمانُک ٲخری دۄہ۔ یُس ژٕ پننہِ جایہِ خیال چھُکھ کران، مےٚ بچو ایٖمان، ییٚلہِ ژٕ کٲنٛسہِ کٲفرٕ سٕنٛدِس حقس منٛز نرم سپدیوکھ، زٲنۍ زِ کہِ چون ایٖمان گوٚو رۄخصت۔ اور صحابہ کرام کیٛاہ ٲسۍ؟ محمد رسول اللہ والذین معہ اشداء علی الکفار۔ تِہنٛدِ ایٖمانٕچ علامت ٲسۍ کہِ تِم ٲسۍ کُفرس خلاف کیٛاہ؟ سخت تریٖن۔ رحماء بینہم، پانہٕ ؤنۍ کیٛاہ ٲسۍ؟ یہاں مسلمانوں کا مزاج اور وتیرہ یہ ہو چکا ہے، مسلمان چھُ بیٚیِس مسلمانس سۭتۍ نفرت کران، مگر غٲر مسلمس خلاف چھُنہٕ سُہ نفرت کرنہٕ خٲطرٕ تیار۔ تھا ان کا بھی کچھ ایمان اور آج کی امت کا بھی ہے کوئی ایمان، ان کا ایمان ان کو جنت لے سکتا ہے، لیکن سون ایمان ہیٚکہِ نہٕ جنت واتنٲیِتھ۔ کیوں؟ قانون بدل چکا ہے ہمارے معاشرے کے اندر۔ اشداء علی الکفار، تِمن ٲس کُفرس سۭتۍ از حد زیادٕ ملامت تہٕ نفرت۔ لیکن آج کے دور میں اگر نہٕ أسۍ کُفرس سۭتۍ محبت چھِ کران، لیکن کٲفرس تہٕ کُفرس خلاف چھِنہٕ أسۍ وننہٕ خٲطرٕ تہِ تیار گژھان۔ دوستو، یہ کوئی ایمان ہوا؟ یِہوٚے چھُ سُہ ٲخری دور یتھ متعلق فرموو رسول رحمت علیہ الصلوۃ والسلامو، میٲنِس اُمتس یُس ساروی کھۄتہٕ بوٚڑ بار فتنہٕ تہٕ آزمٲیش یِیہِ، سُہ آسہِ دجال سُنٛد دور۔ ییٚلہِ دجال یِیہِ، دجال ہایہِ نٔے نٔے کرتب، نٔے نٔے کرتب ہایہِ۔ میانہِ اُمتٕچ بٔڑ بار اکثریت گژھِ دجالس وٕچھان وٕچھنٕے تٔمِس پتہٕ پتہٕ، پتہٕ پتہٕ پکن تٔمِس۔ میری امت کی بہت بڑی اکثریت اس زمانے میں گمراہ ہو جائے گی۔ تتھ آسہِ وجہ یِہوٚے چیٖز کہِ سٲنِس ایٖمانس یِم حفاظت کرنٕکۍ ذرایع چھِ، سُہ چھُ علمِ دیٖن، سُہ چھُ شریعتس پٮ۪ٹھ عمل۔ ییٚلہِ اَسہِ علمِ دیٖن آسہِ، شریعتس پٮ۪ٹھ عمل آسہِ، ہمیں دنیا کی کوئی طاقت گمراہ نہیں کر سکتی ہے۔ نہ روٗز اَسہِ اندر عمل، نہ روٗز اَسہِ اندر کیٛاہ؟ علمِ دیٖن۔ ییٚلہِ یِم دۄنوَے سرمایہِ اَسہِ نِش درٛاے، یِمے زٕ چیٖز چھِ أکِس مومنس تِہنٛدِس ایٖمانس بچاوان۔ ییٚلہِ یِم دۄنوَے یِکُن درٛاے، انسان کیٛاہ چھُ؟ یہِ چھُ یَلہٕ، یہِ چھُ غٲر محفوٗظ۔ أمِس ہیٚکہِ کُفر کُنہِ طریٖقہٕ تہِ اندر أژِتھ۔ لہذا یُس مےٚ چیٖز عرض کوٚر کہِ اہدنا الصراط المستقیم، أسۍ چھِ رۄبس کیٛاہ منٛگان؟ سیوٚد وَتھ۔ یہِ سیوٚد وَتھ ہٮ۪کو أسۍ تیٚلہِ بچٲیِتھ، اَتھ گژھِ نہٕ یہوٗدن ہٕنٛز مُداخلت گژھٕنۍ، اَتھ گژھِ نہٕ کٕہٕنٛز مُداخلت گژھٕنۍ۔ تیٚلہِ بچی۔ نتہٕ اگر أسۍ دَپو سیوٚد وَتھ تہِ رَٹو، یعنی کہِ جنت تہِ چھُ گژھُن، مگر یِم تہِ ترٛاوہوکھ نہٕ پننہِ اَتھٕ منٛز یَلہٕ۔ میٹھا میٹھا ہپر، کڑوا کڑوا تھو۔ یہ پالسی چھنہٕ محمد عربی علیہ الصلوۃ والسلام ہٕنٛز پالسی، یہ غیروں کی پالسی۔ یہِ گژھِ بیٚیہِ یاد تھاوُن، سورہ بقرس اندر، تَلہٕ حظ یہِ قرآن پاک دِکُن، 120 آیت، ولن ترضى عنك اليهود ولا النصارى حتى تتبع ملتهم۔ تۄہہِ منٛز تہٕ مےٚ منٛز ہیٚکیٛاہ کانٛہہ دعویٰ کانٛہہ کٔرِتھ کہِ حضوٗرن ہیوٗ تہِ آوا دُنیاہس اندر کانٛہہ کٲمِل؟ تِہِنٛدۍ اخلاق، تِہِنٛدۍ اطوار، تِہُنٛد کردار، تِہُنٛد پوٚز، تِہُنٛد دیانت۔ اَکہِ دۄہ ووٚن مےٚ أکۍ شخصن، دوٚپُن، بہٕ حظ چھُس وۄتھان غٲرن سۭتۍ، بہٕ چھُس دَپان یِم گژھن مےٚ کُن مٲیِل، ییٚلہِ یِم میٲنۍ کَتھ سَمجھن، یِم اَژن اِسلامَس منٛز۔ مےٚ دوٚپُس، یہِ چھُکھ ژٕ غلط وَنان، یہِ چھُکھ ژٕ، ژےٚ آسہِ نَے پَنٕنۍ مفادات۔ ژٕ کُس کردارا ہایَکھ تٔمِس پانَس برونٛٹھ کَنہِ کہِ سُہ گژھِ ژےٚ کُن مٲیِل؟ اُمت چھنہٕ کٲنٛسہِ امام سٕنٛز غٲر مسلمن دعوت دِوان کینٛہہ۔ اُمت چھِ دعوت دِوان غٲر مسلمس رسول رحمت علیہ الصلوۃ والسلام ہٕنٛز ذاتٕچ۔ کیٛازِکہِ کائناتس اندر چھِ ماسوائے دیگر انبیاء کامل ترین ہستی محمد رسول اللہ صلی اللہ علیہ، تِمن پٮ۪ٹھ آیہِ آیت، "ولن ترضى عنك اليهود"۔ اے پیغمبر، یِم یہود نہ حض گژھِ نہٕ ژےٚ تہِ زٕہٕے رٲضۍ۔ یِم گژھِ نہٕ ژےٚ تہِ زانٛہہ رٲضۍ۔ تِکیٛازِ کہِ اُمتُک کانٛہہ دَپہِ نہ حض بہٕ وۄتھٕ یِمن سۭتۍ، مُمکِن چھُ یِم ما اَژن اسلامس منٛز۔ ارے جب حضور سے ایسا ممکن نہیں ہو سکا، ژےٚ کِتھ کٲٹھۍ بَنہِ نہٕ یِم مسلمان؟ حٲلی کٮ۪ن مسلمانن چھُس بہٕ دَپان، مہ ؤتھِو قٲدیانٮ۪ن سۭتۍ۔ دَپان، أسۍ چھِ وۄتھان یِمن سۭتۍ، أسۍ وَنو یِمن دیٖن، اَکہِ دۄہ ما اَژن یِم اسلامس منٛز۔ وقت وہ آ جاتا ہے، مسلمان چھِ قٲدیانٮ۪ن ہٕنٛدۍ گرِ نکاح کران، رشتہٕ کران، مگر قٲدیٲنۍ چھُنہٕ مسلمان گرن کران۔ دَپان، مسلمان، بہٕ بدلاون یہِ۔ ارے بدلتے آپ ہو، کافر بدلنے والا نہیں ہے، بے دین بدلنے والا نہیں ہے۔ حضورن پٮ۪ٹھ آیہِ وحی، "ولن ترضى عنك اليهود"۔ اے پیغمبر، عربی زبانہِ اندر چھُ لفظ لن یِوان برائے تاکید نفی، بالکلٕے گژھِ نہٕ ژےٚ یِم رٲضۍ۔ کٔمۍ حساب وننہٕ؟ رسول رحمت علیہ الصلوۃ والسلام۔ تِمن ہیوٗ کٲمل تہِ اوسا کانٛہہ؟ "وأحسن منك لم تر قط عيني، وأجمل منك لم تلد النساء، خلقت مبرأ من كل عيب، كأنك قد خلقت كما تشاء"۔ یِہُنٛد جمال کٲمل، یِہِنٛدۍ اخلاق کٲمل، یِہُنٛد کردار کٲمل، یِہٕنٛز تعلیٖمات کٲمل، یِہُنٛد پوٚز کٲمل، یِہُنٛد وفا کٲمل۔ یِمو یہوٗدو وُچھ پانہٕ محمد عربی علیہ الصلوۃ والسلام پننیو چشمو۔ اور احادیثن منٛز چھُ آمُت، تِم ٲسۍ تِتھ کٲٹھۍ تِمن پرٛزناوان، یِتھ کٲٹھۍ تِم پننٮ۪ن اولادن ٲسۍ پرٛزناوان۔ یہِ تہِ ٲسۍ تِم دپان، أمِس نبیَس ہیوٗ کٲمل تہِ چھُنہٕ۔ اور ییٚلہِ تۄہہِ یقیٖن چھُ، یہِ نبی چھُ کٲمل، ییٚلہِ تۄہہِ یقیٖن چھُ، یہِ نبی چھُ، اَدٕ مٲنِہون۔ دپان، نہ حض، عزتُک مسلہٕ چھُنہ۔ کیٛاہ چھُ؟ عزتُک مسلہٕ، ہم ان کو مان نہیں سکتے ہیں۔ حضوٗرن آو بیان کرنہٕ، یۄس تۄہہِ دِلس منٛز حرص چھو کہِ تمام لُکھ گژھن اسلامس منٛز دٲخل گژھن، اگر تُہُنٛد قلبِ اطہر حصہٕ در حصہٕ گژھِ، کیٛازِ تۄہہِ چھو تڑپ اُمتٕچ، یِم گژھن سٲری کوٚت واتٕنۍ؟ لیکن ایسا کبھی نہیں ہو سکتا ہے کہ یِم گژھِ نہٕ ژےٚ رٲضۍ۔ "ولن ترضى عنك اليهود ولا النصارى"۔ نہ گژھِ نہٕ یہوٗد تۄہہِ رٲضۍ، نہ گژھِ نو، "حتى تتبع ملتهم"۔ العیاذ باللہ، ییٖتِس کالس، اے پیغمبر، اگر ژٕ پانہٕ یہوٗد و نصارن منٛز شٲمِل گوٚوُکھ، تیٚلہِ تہِ گژھِ نہٕ رٲضۍ، خدا نخواستہ۔ تُہۍ وٕچھِو رۄب سُنٛد مضموٗن کیٛاہ چھُ۔ یِم نہ حض گژھِ نہٕ ژےٚ ہرگز رٲضۍ، نہ یہوٗدٕے، نہ نصارا۔ ہاں، رٲضۍ گژھنٕچ چھِ اَکٕے شکل، اگر ژٕ تہِ کیٛاہ بَنَکھ؟ العیاذ باللہ یہوٗد تہٕ۔ یہِ کُس چھُ بیان کران؟ ارے یہ رب ہے، رب کا فرمان ہے۔ مسلمان کیٛاہ دَپان؟ نہ حض، مےٚ چھُنہ دفترس منٛز، مےٚ چھُ وۄتھُن أمِس سۭتۍ، یہِ اَنن بہٕ گرٕ۔ اچھا، ٹھیٖک ہے، أسۍ کرو نہٕ یِمن چیٖزن مخالفت کینٛہہ۔ ژےٚ چھُے تٔمِس سۭتۍ تعلق، لیکن ژٕ بچاو اَتھ تعلقس منٛز، بچاو ژٕ پنُن ایمان۔ یہِ چھُے ژےٚ بچان۔ کم از کم یُس چانہِ ایمانٕچ سطح چھُ، ایک نہ ایک دن آپ اس کے کفر پہ اگر راضی نہ بھی ہو جاؤ، لیکن نرم تہِ گژھکھ ژٕ تٔمِس پٮ۪ٹھ۔ اور یُس ژٕ تِہنٛدِس کفرس پٮ۪ٹھ نرم گوٚوُکھ، یِہوٚے چھُ سُہ وجہ کہ اب کفر آپ کے دل میں خود بخود داخل ہو جائے گا۔ یِہوٚے چھُ ییٚمہِ زمانٕچ اکھ ایمانٕچ علامت۔ اور رسول رحمت علیہ الصلوۃ والسلام فرموو، ییٚمہِ دورٕکۍ یِم مسلمان آسن، یِمن یِم حالات تہٕ حٲدثات یِن، اگر یِم تِمن حالاتن تہٕ حٲدثاتن منٛز اسلامس پٮ۪ٹھ جمے، یِمن آسہِ صحابہ کرامن ہٕنٛزن 50 صحابہ کرامن ہٕنٛزن عملن ہُنٛد ثواب یی یِمن دِنہٕ۔ اَمیُک مطلب، یہِ اُمت چھَنہٕ معموٗلی اُمت، لیکن ییٚلہِ یہِ حالاتن سۭتۍ مُقابلہٕ کرِ۔ اَسہِ چھِ گرس اندر اولاد، ییٚلہِ أسۍ تٔمِس کلہٕ پٮ۪ٹھ کھورن تام نظر چھِ ترٛاوان، اَسہِ چھِ کِتابو اندر اکھ کِتاب، حدیثٕچ کِتاب، شمائل ترمذی، تَتھ منٛز چھِ تقریباً حدیثس 400۔ امام ترمذی رحمۃ اللہ تعالیٰ علیہ چھُ سۄ حدیث کِتاب أتھۍ وجہس پٮ۪ٹھ لیٚچھمٕژ، حضوٗرن ہٕنٛز جلوت و خلوت، وۄتھُن بِہُن، کلامُک طریٖق، کھٮ۪ن چٮ۪نُک انداز، شۄنٛگنُک طریٖق، قضایہِ حاجت، بیت الخلا، نکاح، معاشرت، معیشت، یہِ پوٗرٕ زندگی چھِ امام ترمذی رحمۃ اللہ تعالیٰ علیہ بیان کٔرمٕژ۔ اچھا، تَتھ منٛز چھُ اکھ عنوان تِمو قٲیِم کوٚرمُت، باب ما جاء فی شعر النبی صلی اللہ علیہ وسلم، حضوٗرن ہٕنٛدۍ مویے پاک کِتھۍ ٲسۍ۔ تَتھ منٛز چھِ تِمو ترٛےٚ حدیث أنۍمٕتۍ۔ حدیثن منٛز آو، حضرت انس بن مالک رضی اللہ تعالیٰ عنہ چھُ بیان کران، مےٚ وُچھ حضور علیہ الصلوۃ والسلام ہٕنٛز زُلفِ پاک، یا تہٕ ٲسۍ تِم مُبارک کنہٕ پھیٚژن برابر کیٛاہ تھاوان؟ زُلُف۔ اَتھ چھُ وَنان وفرہ۔ کیٛاہ چھُس وَنان؟ وفرہ۔ بیٛاکھ چھُ اَمہِ زیوٗٹھ، تَتھ چھُ وَنان لِمہ۔ سُہ اوس بالکل، یُس مُبارک گردن چھُ ان کے نبوت، اَمہِ کِس نصفَس پٮ۪ٹھ اوس یہِ ہسا موے واتان۔ اَتھ چھُ وَنان لِمہ۔ ترٛیٚیِم ییٚلہِ زیچھر اوس گژھان، تیٚلہِ اوس سُہ کاندہاے نبوتن پٮ۪ٹھ واتان، تَتھ چھُ وَنان جُمہ۔ کٔژ طریٖقہٕ ٲسۍ؟ ترٛےٚ۔ ژوٗرِم شکل ٲس یہِ پوٗرٕ مَس أسۍ ہٮ۪وان، یَتھ أسۍ کٲشِرۍ پٲٹھۍ وَنان چھِ ٹِنکل کَرُن۔ یِم ژور طریٖقہٕ چھِ اختیار کٔرمٕتۍ رسول رحمت علیہ الصلوۃ۔ پوٗنٛژِم طریٖقہٕ چھُکھ نہٕ اپنومُت۔ پوٗنٛژِم طریٖقہٕ اوس تَمہِ ساتہٕ عوامَس منٛز رٲیِج، تَتھ ٲسۍ وَنان کُزا۔ اوٚڑ زیٹھراوُن، اوٚڑ ژھٹراوُن۔ یہِ اوس یہوٗد و نصارن اندر موٗجوٗد۔ حضوٗرو کٔر قُزحس مذمت، یہِ ما کٔرِو۔ وٕنکیٚس چھُ اُمت مسلم کٮ۪ن نوجوانن ہٕنٛز 99.99% اُمت قُزح۔ یہِ مَس تھاوان، ہُمو ترٛیٚیو طریٖقو چھُنہٕ کانٛہہ تھاونہٕ خٲطرٕ تیار۔ یہ نوجوان ییٚمہِ مسلکُک، ییٚمہِ جماعتُک، ہمیں اس سے اختلاف نہیں ہے۔ لیکن یہِ مول کیٛازِ چھُنہٕ زانٛہہ أمِس سوال کران؟ یہِ مسلک تہٕ منہجُک، اَمہِ تحریٖکُک ذِمہٕ دار کیٛازِ چھُنہٕ أمِس زانٛہہ أمِس نوجوانس ونان، اَسہِ آو کٔرِتھ یہِ تحریٖک کھڑا ییٚمہِ موٗجوٗب تاکہِ دیٖن گژھِ سربلند گژھُن۔ لیکن یتھ بینرس تحت ییٖتیٛاہ تہِ نوجوان چھِ، تِمو منٛز چھُنہٕ کٲنٛسہِ تِہُنٛد موج چھُنہٕ شریعتس موٲفِق۔ وننہٕ خٲطرٕ چھا کانٛہہ تیار گژھان؟ ارے پھر دین کس چیز کا نام ہے؟ اَمہِ تحریٖکُک مقصد تہٕ مُدعا کیٛاہ چھُ؟ پٔکۍتو برونٛٹھ کُن، رسول رحمت علیہ الصلوۃ والسلام لباس نبوت کیُتھ اوس آسان؟ تِم کمہِ قٕسمُک لباس زیبِ تن کران؟ اُمتٕچ بٔڑ بار اکثریت چھِ یِم نہٕ حضور علیہ الصلوۃ والسلام ہُنٛد لباس اپناونہٕ خٲطرٕ تیار چھِ۔ ییٚلہِ نہٕ لباس تہِ آسہِ حضوٗرن ہُنٛد، ییٚلہِ نہٕ شکل و صوٗرت تہِ حضوٗرن ہٕنٛز، ییٚلہِ نہٕ سلام کلام آسہِ حضوٗرن ہُنٛد، گُفتار و کردار چھُ اَسہِ حضوٗرن ہُنٛد، مجھے بتاؤ، أسۍ کتھ اسلامس پٮ۪ٹھ چھِ تیٚلہِ کھڑا؟ بہٕ کیٛازِ دِوان ہُمِس مولوی صٲبس دھوکہٕ؟ نہ حظ، مےٚ حظ چھُ دفترس منٛز یہِ پنُن سٲتھی، یہِ بنان بہٕ مسلمان۔ مجھے یہ تو بتاؤ، آپ کی پہچان کیا ہے؟ اتھ چھُ ووٚنمُت شٲعرن، شور ہے ہو گئے دنیا سے مسلمان نابود۔ ہم یہ کہتے ہیں کہ تھے دنیا میں کہیں مسلمان موجود، وضع میں تم ہو نصاریٰ اور تمدن میں ہو ہنود۔ یہ مسلمان بھی ہے جنہیں دیکھ کر شرمائے یہود۔ یوں تو سید بھی ہو، مرزا بھی ہو، افغان بھی ہو، تم سبھی کچھ ہو، بتاؤ مسلمان بھی ہو۔ مسلمانن بدلو پنُن پان، غٲرو بدلو نہٕ پنُن پان۔ مسلمانو بدلو پنُن پان، پنُن مزاج، پنُن منہج، پنٕنۍ فکر، پنٕنۍ خیال، پنٕنۍ سونچ، پنٕنۍ معیشت، پنٕنۍ معاشرت، پنٕنۍ خاندانی زندگی، بیرونی زندگی، پنٕنۍ تجارت، ہر کچھ اس نے بدل دیا۔ یہِ چھُ دپان مےٚ گژھِ یہود رٲضۍ۔ حضورو فرموو، ولن ترضیٰ عنک الیہود۔ اے پیغمبر، یِم نہ حظ گژھِ نہٕ ژےٚ زانٛہہ رٲضۍ۔ ییٚلہِ نہٕ پیغمبر جیسی کامل شخصیت، ییٚلہِ نہٕ تِمن یِم دُشمن ہیٚکن رٲضۍ گٔژھِتھ، تۄہہِ تہٕ مےٚ کُس گژھِ رٲضۍ؟ ہاں؟ ییٚتہِ چھُ مُسلمان مُسلمانس سۭتۍ دوستان تھاوان مفاداتن پٮ۪ٹھ۔ سُہ چھُنہٕ تٔمِس سۭتۍ ایٖمان کِس بُنیادس پٮ۪ٹھ رِشتہٕ تھاوان۔ اور یہود و نصارہ، یِم چھِ گۄڈٕ پٮ۪ٹھٕے انبیاہن ہٕنٛدۍ دُشمن روٗدۍمٕتۍ۔ یہ کیسے آپ سے راضی ہو سکتے ہیں؟ دوستو، کسی کو راضی کرتے کرتے اپنے رب کو ناراض مت کرو۔ کسی کو راضی کرتے کرتے محمد عربی علیہ الصلوۃ والسلام کو ناراض مت کرو۔ واللہ چھِ کائناتس اندر یِہوٚے اکھ ہستی یُس پٔتمٮ۪ن نبیَن ہُنٛد تہِ یہِ ہسا مسلہٕ حل کرِ اور یِنہٕ واجیٚنۍ اُمت یۄس یہِ اُمت چھِ، یِہُنٛد مسلہٕ تہِ کُس کرِ حل؟ محمد عربی علیہ الصلوۃ۔ بخاری شریفس اندر، مسلمس اندر چھِ روایت حدیث شفاعہ۔ دپان قیامتُک دۄہ یِیہِ ہر کانٛہہ اُمت پننِس پننِس نبیَس، تمام نبی کرن سرنڈر رۄبس برونٛٹھ کنہِ، أسۍ نہ حظ کرو تُہُنٛد مسلہٕ حل۔ فجاء رجل الی عیسیٰ ابن مریم علیہ الصلوۃ والسلام، وۄنۍ یی اُمت کٔمِس نِش؟ حضرت عیسیٰ علیہ الصلوۃ، حضرت عیسیٰ، فتاتون الی محمد، گٔژھِو پیغمبرس نِش، ٲخری پیغمبر محمد عربی علیہ الصلوۃ۔ ییٚلہِ مسلہٕ دیٖوا حل کٔرِتھ، تیٚلہِ دِیٖنو تِمے مسلہٕ حل کٔرِتھ۔ أسۍ ہٮ۪کو نہٕ تُہُنٛد مسلہٕ حل کٔرِتھ۔ تِم چھِ عالمگیٖر پیغمبر، ہم علاقائی پیغمبر ہیں۔ تِم چھِ عالمگیٖر پیغمبر، تِم دِیَن سون مسلہٕ تہِ حل کٔرِتھ تہٕ تُہُنٛد مسلہٕ تہِ دِیَن۔ اسی نبی سے امت کٹتی جا رہی ہے۔ أمۍ سٕے کامل تہٕ مکمل پیغمبر سۭتۍ چھِ أسۍ بے وفٲیی کران۔ دوستو، کیسے ہم کامیاب ہو سکتے ہیں؟ کِتھ کٲٹھۍ ہیٚکہِ اَسہِ کامیٲبی برونٛٹھ کُن یِتھ؟ اور ایک غیر مسلم نے یہ بات لکھی ہے، مسلمانوں میں جب تک دو چیزیں موجود ہیں، اس قوم کو کوئی گرا نہیں سکتا، اس قوم کو کوئی رسوا اور ذلیل نہیں کر سکتا۔ جب تک ان کے اندر دو چیزیں موجود رہے، ایک تو اللہ کا قرآن اور حضرت مصطفیٰ عبد الرحمن، جب تک یہ دو چیزیں مسلمانوں کے اندر موجود ہے، اتھ قومس ہیٚکہِ نہٕ کٕہٕنۍ تہِ ذلیل کٔرِتھ۔ اور تاریخ نے اس بات کو دیکھا، وہ حضرات صحابہ کرام رضی اللہ عنہم اجمعین، انہوں نے حضور کو بھی مضبوطی کے ساتھ تھام لیا اور رب کے کلام کو بھی مضبوطی کے ساتھ تھام لیا۔ صحابہ کو کسی نے ذلیل اور رسوا نہیں کیا، العیاذ باللہ۔ اس کے بعد امت گرتی رہی، اٹھتی رہی، پٹتی رہی، سسکتی رہی، یہاں تک کہ امت وٲژ یوٚت۔ کیٛازِ؟ ییٚمۍ اُمتن کوٚر بہ ارادہ، ارادتن کوٚر اَسہِ اللہ تعالیٰ سُنٛد دیٖن تہِ پامال اور رسول رحمت علیہ الصلوۃ والسلام کوٚر اَسہِ پننہِ گرِ بالکل نٮ۪بر۔ بہٕ دِمو تۄہہِ مثال، پننِس معاشرس پٮ۪ٹھ کٔرِو تُہۍ غور و فکر۔ اَسہِ ییٚلہِ گرن اندر تعزیت چھُ واتان، یہِ چھُ ہر کٲنٛسہِ واتان، اللہ پاک کٔرِن سانٮ۪ن امواتن مغفرت۔ تعزیت چھِ أسۍ سارنٕے واتان، چھا واتان؟ تۄہہِ آسہِ وٕچھمُت، یَتھ گرس تعزیت واتان چھِ، صاحبِ تعزیت چھِ أسۍ عموٗماً ترٛاوان کُنجس منٛز گبہٕ، سُہ چھُ آسان بِہِتھ تٔتھی، چھا آسان؟ عموٗماً چھِ أسۍ یی کران۔ اچھا، نفر 50، 100 چھِ اَسہِ یَتھ مجلسِ تعزیت منٛز، اورٕ آو نفر، سُہ کیٛاہ کران؟ سلام چھُ کران، سُہ چھُ باے پاس گژھان تٔمِس نِش۔ یی سانہِ کٔشیٖرِ ہُنٛد تجرُبہٕ چھُ وُنِس تام، یہِ بہٕ وُچھان چھُس۔ مُمکِن چھُ تُہۍ ما ٲسِو بدل کینٛہہ وُچھان۔ یہِ چھُ ڈایریکٹ یِوان کٔمِس نِش واتان؟ یہِ چھُ أمِس کران سلام کلام۔ چھا کران؟ پتہٕ دُعا کرے، کیٛاہ کرے، کیٛاہ نہٕ کرے، وہ اس کا مسئلہ ہے۔ ییٚلہِ نیرنُک موقعہٕ یِوان، یہِ کٔمِس اَمہِ ساتہٕ تہِ سلام کران؟ اچھا، یِم أنٛدرٕ کنہِ یِم 99 نفر، یِم چھا ترٛالٕکۍ سویمٕکۍ سِکھ آسان اَتہِ کِنہٕ مُسلمانٕے آسان؟ چھِنہ آسان؟ اگر یِم تہِ مُسلمان، صاحبِ تعزیت تہِ چھُ مُسلمان، یِنہٕ وول تہِ چھُ مُسلمان۔ شریعتُک تقاضہٕ چھُ یہِ، أمۍ کٔر سلام، سلام چھُ سارنٕے، یِم دِیَن جواب۔ اگر مُصافہٕ أمِس کرُن چھُ، أمِس چھُ یکے بعد دیگرے فرداً فرداً سارنٕے مُصافہٕ کرُن۔ أمِس چھُنہٕ أکسٕے مُصافہٕ کرُن۔ اور نیرنہٕ وِزِ چھُ مُصافہٕ کرُن بالکل ناجٲیز، سُہ چھُنہٕ کرنُے۔ نہ چھُ سُہ أکسٕے کرُن، نہ چھُ سُہ سارنٕے کرُن۔ یہِ چھُ یِنہٕ وِزِ تہِ أکسٕے کران تہٕ نیرنہٕ وِزِ تہِ کٔژَن کران؟ اور پتہٕ کیٛاہ چھُ دپان، بہٕ کیٛاہ کرنہِ آوُس؟ تعزیت۔ تعزیتس فرموو رسول رحمت علیہ الصلوۃ والسلام، یہِ چھُ تمام نبیَن ہُنٛد سُنت۔ ییٚمۍ اکھ سُنت زِندٕ کوٚر، تٔمِس چھُ 100 شہیدن ہُنٛد ثواب۔ أمِس کیٛاہ چھُ پنہٕ جایہِ ذہنس منٛز آسان، مےٚ کیٛاہ زیوٗن؟ 100 شہیدن ہُنٛد۔ ییٚلہِ علماءن یِم مسلہٕ چھِ یِوان عرض کرنہٕ، بہٕ چھُس اتھ ونان أمِس شہیدن ہُنٛد نہٕ کینٛہہ۔ اگر یہِ اتھ حالس منٛز مرِ، أمۍ سُنٛد ڈایریکٹ ٹھِکانہٕ چھُ جہنم۔ تتہِ گژھِ پتہٕ مشورٕ کہِ یہِ کوٚت چھُ ترٛاوُن۔ ہے، أمۍ سُنتس پٮ۪ٹھ عمل کٔر۔ اگر أمۍ سُنتس پٮ۪ٹھ عمل کٔر، ٹھیٖک چھُ، ہم مانتے اس نے سنت پر عمل کیا ہے۔ سُنت ییٚتہِ تعزیت کرُن اوس، سُنت اوس نہٕ تیٚلہِ أکِس أکِس ہر أکِس کیٛاہ کرُن؟ مُصافہٕ۔ أمۍ کوٚر نہٕ 100 منٛز کوٚر نہٕ أمۍ 99 کینٛہہ، کوٚرُن کٔژن؟ أکِس۔ نیرنہٕ وِزِ تہِ۔ تُہۍ چھِوا اتھ پٮ۪ٹھ غور گژھان، یہِ کیٛازِ یِہن کران؟ یہِ چھِ أمِس صاحبِ تعزیتس بُتھ ہاوان، ہو مےٚ تھاو وَنہِ، مےٚ تھاو۔ آز وولٕے مۄہنیو مےٚ نکھٕ، پگاہ وٲلۍ زِ۔ أمِس چھُ مسلہٕ یہِ چیٖز آسان کرُن، مگر ناو چھُ اتھ یہِ پننہِ بد عملی دِوان ناو تعزیت تہٕ سُنت۔ حالانکہ سنت پر ہی عمل کرنے والا نہیں ہوتا ہے۔ اگر أمِس سُنتس پٮ۪ٹھ عمل کرنُک شوق آسہِ، تیٚلہِ اوس أمِس مُصافہٕ کٔژن کرُن؟ سارنٕے کرُن۔ یہِ چھُنہٕ کٲنٛسے کران۔ یہ کرتا ہے ایک کو، لے کے چلتا ہے ایک کو۔ باقی کیٛاہ چھِ؟ کٲفِر چھا؟ تۄہہِ چھا اَتھ سۭتۍ گژھان اتفاق؟ گژھان چھا؟ اچھا، کوٚر اَسہِ نوٚو، یہِ ہسا پننِس بٔڑِس لڑکس کوٚر خانٛدر۔ ییٚلہِ وۄنۍ أمِس رِشتہٕ طے گوٚو، ییٚتہِ چھِ کٔشیٖرِ منٛز نہ جانے کتنی ساری چیزیں ہوتی ہے۔ گۄڈٕنٮ۪تھ گوٚو کٔہِم، پتہٕ 21ہِم، پتہٕ چِلمہِ، پتہٕ ہۄتھ، پتہٕ یتھ پیالس، تہٕ نہ جانے تیٖتِس کالس چھُ لڑکہٕ تہِ آسان ووتمُت قبرستان تہٕ ہُتہِ، مگر رسم چھُنہٕ ختم گژھان۔ ییٚمہِ دۄہ وۄنۍ یہِ رِشتہٕ گوٚو، ہر کانٛہہ، یہِ دپو کٲنٛسہِ جماعتس دِمو الزام، ییٚتہِ چھُ پوٗرٕ معاشرٕ اتھ منٛز گرفتار۔ اور ارادے کے ساتھ گرفتار ہے۔ یہِ نہٕ کینٛہہ کہِ نہ حظ مےٚ سۭتۍ گوٚو یہِ حٲدثہٕ، بہٕ اوسُس یژھان یہِ بدلاوُن۔ ییٚتہِ چھِ ہر کانٛہہ اتھ اندر مُبتلا۔ ییٚلہِ نوجوانس پنُن دوس آو، سُہ چھُ تٔمِس گِلہٕ میوٗٹھ دِوان۔ کیٛاہ چھُس دِوان؟ 1000 رۄپیہِ دیُتنس، بیٛاکھ آیہِ تٔمۍ تہِ دیُت، بیٛاکھ آو تٔتھۍ پٮ۪ٹھ۔ اور گُلۍ میوٗٹھُک مسلہٕ بنیو سانہِ کٔشیٖرِ اندر تیوٗتاہ مسلہٕ کہِ اتھ اندر پھٕٹی رِشتہٕ بیٚنٮ۪ن تہٕ باین درمیان۔ ییٚمۍ روٚٹ نا 1000 رۄپیہِ ییٚمۍ مہرازن، ییٚمۍ دیُت، ییٚلہِ وۄنۍ پگاہ تٔمِس چھُ، ییٚمِس چھُ کوٗتاہ دیُن؟ یہِ چھُنہٕ 1100 بغٲر دِونٕے، یعنی کہِ 1000 چھُنہٕ أمِس دیُن، أمِس چھُ 1000س بڑاوُن۔ ییٚتہِ گوٚو بینکُک سوٗد گوٚو ییٚتہِ بدنام۔ بینکُک سوٗد گوٚو کیٛاہ ییٚتہِ؟ یہ کیا ہے؟ اور رسول رحمت علیہ الصلوۃ والسلام فرمو، اکھ وقت واتہِ میانہِ اُمتُک اکھ اکھ فرد کھیٚیہِ سوٗد، مگر یِمن آسہِ نہٕ شعوٗرٕے کہِ یہِ چھُ سوٗد، تتھ آسہِ نہٕ سوٗدُک ناو، تتھ آسہِ گُلہِ میوٗٹھ ناو۔ کیٛاہ؟ گُلہِ میوٗٹھ، مگر کھیٚین سٲری۔ ہُہ سوٗد کھٮ۪ن وول آسہِ واضح، تٔمِس آسن سٲری دَپان، یہِ ہا چھُ رُشوت کھٮ۪وان، سوٗد کھٮ۪وان، تٔمِس آسن سٲری پٲزار دِوان۔ مگر یہِ سوٗد کھٮ۪ن وول، أمِس آسہِ ہر کانٛہہ عزت کران۔ کیٛازِ؟ تَتھ سوٗدَس چھُ ناو گُلہِ میوٗٹھ، اَتھ کُس وَنہِ سوٗد؟ تۄہہِ چھا مسلہٕ سمجھ یِوان؟ بیٚیہِ کیٛاہ دَپان؟ مےٚ کوٚر فلٲنِس مہرازَس کوٚر نا مےٚ مدد۔ اور مدد کرُن چھُ رسول رحمت علیہ الصلوۃ والسلام ہُنٛد سُنت۔ اَمیُک مطلب اَتھ سوٗد کارَس تہِ کَمیُک ناو چھُ دِوان یہِ؟ ییٚتہِ پھٕٹۍ نا اَتھ پٮ۪ٹھ رِشتہٕ اَتھ مسلَس پٮ۪ٹھ؟ پھٕٹیا کِنہٕ نہٕ؟ تُہۍ مٲنِو یا نہ مٲنِو، علماء نِش چھِ مسٲیِل یِوان۔ علماء نِش چھِ مسٲیِل یِوان۔ ہتہٕ حظ، ییٚمِس حظ دِژیو گُلہِ میوٗٹھ رۄپیہِ 1000، وۄنۍ حظ گٔیے میٲنۍ کوٗر تہِ رۄپیہِ 1000 ہٮ۪تھ۔ سُہ حظ تُجُکھ ترٛامہِ پٮ۪ٹھ تھوٚد تہٕ لگووُکھ کوٚت؟ ساسٕے کیٛازِ دیُنُتھ؟ ژےٚ شوٗبہِ ہا 2000۔ ہتہٕ حظ ہیوٚک نہٕ دِتھ کینٛہہ، کیٛازِ اَسہِ اوس یی سمجھمُت، یہِ چھُ سوٗدی لین دین۔ اَسہِ ووٚن حرام کھٮ۪مو نہٕ۔ لُکو دوٚپ، نہ، حرام چھُ کھیوٚن، تیٚلے ہیٚکِو تُہۍ یور ٹٮ۪نٛٹَس منٛز أژِتھ۔ اَسہِ نہ حظ کھیٚیو حرام کینٛہہ، اَسہِ ژھیوٚن رِشتہٕ۔ یِم حٲدثات گٔے۔ اَتھ تہِ چھُ سٲنۍ کٲشُر عوام کیٛاہ وَنان؟ أسۍ چھِ سُنتِ رسول علیہ الصلوۃ والسلامَس پٮ۪ٹھ عمل کران۔ میٛانیو عزیٖز دوستو، مےٚ کوٚر تۄہہِ گۄڈَے یہِ چیٖز عرض، یِم بہٕ تۄہہِ کَتھٕ عرض کَرٕ، یِم آسنو تۄہہِ بوٗزمٕژ۔ لیکن ییٚمہِ چیٖزٕچ اُمتَس اندر کٔمی چھِ، سۄ چھِ عملہِ ہٕنٛز کٔمی۔ اگر نہٕ تُہۍ پننٮ۪ن گرن دھیان دِیِو، پننِس معاشرس دھیان دِیِو، وقت آئے گا یہ امت اور اس کی کشتی جو ہے ایک ایسے بھنور میں پھنس جائے گی، اتھ ہیٚکہِ نہٕ پتہٕ نٮ۪بر کانٛہہ کٔڑِتھ۔ اتھ چھو تۄہہِ کوٗشِش کرٕنۍ، بڑٮ۪ن چھِ کوٗشِش کرٕنۍ۔ ییٚمِس یُس مسلک تہٕ مکتبِ فکر چھُ، روٗزِن سُہ تٔتھۍ سۭتۍ، سُہ مہ ترٛٲیِن۔ لیکن کم از کم بٔنمٮ۪ن کارِندن دِیِن سُہ نظر، یِم چھا دیٖنس پٮ۪ٹھٕے کِنہٕ نہٕ؟ اَسہِ چھا افرادٕے ہوت بڑاوٕنۍ کہِ ہمیں دین بھی بچانا ہے؟ اَسہِ چھا مسجدے ہوت تعمیٖر کرٕنۍ کہِ اتھ منٛز گژھِ عبادت تہِ گژھٕنۍ؟ اَسہِ چھےٚ سیٖرت کانفرنس یوت کرٕنۍ کہ یہاں کچھ پیغام امت لے کے چلنے والے ہونے چاہیے، یہِ چیٖز تہِ گژھِ امتس منٛز گژھُن۔ ایسا کوئی کرنے کے لیے تیار نہیں۔ ولن ترضى عنك اليهود۔ اے پیغمبر، یِم یہود و نصارا گژھن نہٕ تۄہہِ رٲضۍ، کبھی نہیں راضی ہو سکتے ہیں۔ حتى تتبع ملتهم، ییٖتِس کالس نہٕ تُہۍ العیاذ باللہ یہود و نصارن سۭتۍ رٔلِو۔ اور ابو داؤدس اندر چھِ روایت، حضرت رسول اللہ صلی اللہ علیہ وسلم فرموو، من تشبه بقوم فهو منهم۔ یُس مسلمان قوم غٲرن ہٕنٛز مشابہت اختیار کرِ، کٕہٕنٛز مشابہت کرِ اختیار؟ غٲرن ہٕنٛز۔ اکھ گٔے غٲر، بلکہ اگر پننیو منٛز تہِ کینٛژن ہٕنٛز مشابہت اختیار کرن، ربن کرِ زٕ صنف نٲزِل، اکھ صنفین مردان، بیاکھ گٔے صنفین نسوان، مرد تہٕ زٔنۍ۔ یِم چھِ زٕ صنف الگ الگ، جنس چھُ اَکُے، زٕ صنف۔ لیکن مردٕ سُنٛد لباس آو الگ طے کرنہٕ، زنہِ ہُنٛد لباس آو الگ طے کرنہٕ۔ معاشرٕ ووت یوٚت، نوجوانس، مردس فرمو رسول رحمت علیہ الصلوۃ والسلام، ییٚلہِ ژےٚ پاجام لاگُن آسی، تہہ بند لاگُن آسی، احرام پٹ لاگٕنۍ آسی زنگن، یہِ تہہ بند گژھِ نہٕ چانیو گۄڈو بۄن پیوٚن۔ یزار آسہِ، پتلون آسہِ، پھٮ۪رن آسہِ، یہِ گژھِ نہٕ چانیو گۄڈو بۄن پیوٚن۔ یہاں تک کہ یُس ژٕ ژادرِ پٮ۪ٹھ ولان چھُکھ، امیُک یُس یہِ دامنہٕ ژےٚ زٔمیٖنس کیٛاہ چھُ آسان؟ کھکھرِ۔ حضوٗرو فرمو، أمِس کم بختس گژھِ نہٕ جنتُک مُشُک تہِ حٲصِل۔ اور جنتُک مُشُک چھُ 550 کِلومیٖٹر دوٗری یِوان۔ یُس حظ ژادرِ پٮ۪ٹھ ولان، کیٛاہ ونان؟ بہٕ چھُس گامُک بب۔ أمِس چھِ ژادرِ ہٕنٛز کیٛاہ آسان؟ لٲنٛٹ آسان زٔمیٖنس نژان۔ حضوٗرو فرمو، یہِ چھُ متکبر انسان۔ یہِ چھُنہٕ مُخلص انسان کینٛہہ۔ متکبر آسنٕچ دلیل چھِ یِہوٚے چیٖز کہِ حضوٗرن ہُنٛد سُنت چھُ یہِ چیٖز کہِ پنُن پلو مہ کٔرِو لژھِ سۭتۍ آلوٗد۔ أمۍ ژھُن سُہ سُنت زٲنِتھ مٲنِتھ نظر انداز کٔرِتھ۔ یہ متکبر ہو سکتا ہے، یہِ ہیٚکہِ نہٕ مُخلص ٲسِتھ۔ اچھا، یزار گۄڈٕ بۄن ترٛاوُن۔ سانہِ کٔشیٖرِ منٛز چھِ جماعتن ہٕنٛز علامت بٔنِتھ، ییٚمۍ یزار ہیوٚر تھوٚو، یہِ گوٚو پھلٲنۍ۔ بہٕ چھُس کُنہِ ساتہٕ سونٛچان، اگر رسول رحمت علیہ الصلوۃ والسلام بفرض تقدیر آز اَسہِ منٛز موٗجوٗد آسن، أسۍ کَتھ جماعتس سۭتۍ جُڑاوہوکھ تِم؟ ییٚمۍ پیغمبرن فرموو کہِ شبِ برٲژ اندر چھُ ہر کٲنٛسہِ گۄناہ گارس مغفرت گژھان، مگر ییٚمِس یزار گۄڈٕ بۄن آسہِ، تٔمِس چھَنہٕ مغفرت گژھان۔ اتہِ روٗزٕے کانٛہہ مسلک تہٕ جماعت، یہ تو امت کا مشترکہ مسئلہ ہے۔ چاہے نمازِ ہُنٛد مسلہٕ آسہِ، نمازِ نٮ۪بر، 24 گھنٹہٕ سۄ حالت یتھ منٛز انسان کھڑا آسہِ، کھڑا آسنہٕ کِس حالتس منٛز، بٮ۪مار چھُنہٕ کینٛہہ، عذر چھُس نہٕ کینٛہہ، اس کو ہر حال میں پاجامہ کتہِ گژھِ آسُن أمِس؟ یہِ چھُ مردن ہٕنٛدِ خٲطرٕ قانوٗن۔ یہِ کٔمۍ دیُت یہِ قانوٗن؟ وبمحمد صلی اللہ علیہ وسلم، تِہُنٛد یہِ قانوٗن چھُ۔ زَنہِ آو وَننہٕ، ژےٚ چھِ ہر حالَس منٛز پَنٕنۍ گۄڈٕ کیٛاہ کَرٕنۍ؟ ییٚلہِ وۄنۍ یِمو سانیو ہمشیرو تہِ بوٗز پٔتمیو 20 ؤریو پٮ۪ٹھ، 25 ؤریو پٮ۪ٹھ، یِم چھِ پنٛنٮ۪ن مٔہنِیَن تہِ نظر دِوان، مالٮ۪ن تہِ، بایَن تہِ، دَپان، یِم ناو چھِ مٔہنی شوٗبنَس لایق۔ کیٛازِ؟ یِمَن چھُ حضوٗرَن ہُنٛد دیٖن برونٛٹھ کُن یِوان بیان کرنہٕ، مگر ان کو ٹس سے مس نہیں ہوتا۔ نہ چھُ حٲجی پَنُن یزار ہیوٚر کھالنہٕ خٲطرٕ تیار، نہ چھُ جوانٕے۔ اور ییٚلہِ وۄنۍ کانٛہہ مُلٲزمٕے آسہِ، تٔمۍ سٕنٛز چھَنہٕ کَتھٕے۔ اگر وۄنۍ سُہ تھوڑا زیادَے کُنہِ بَجہِ کُرسی پٮ۪ٹھ آسہِ، تیٚلہِ چھُنہٕ بِلکُلٕے مُمکِن۔ یِمو ہمشیرو دوٚپ، سانیو مٔہنیو، یِم چھِنہٕ شوٗبان مٔہنی، بہتر چھُنہ أسی وَسو مٲدانَس۔ سانیو ہمشیرو کیٛاہ کوٚر یزارَن؟ کوٚت کھوٚڑُکھ؟ کھوٚڑکھا کِنہٕ نہٕ؟ مٔہنیو کوٚت وول؟ حضوٗرو فرموو تِمن مردن لعنت، یِمو زَنٮ۪ن ہُنٛد لباس اختیار کوٚر، اور تِمن زَنٮ۪ن لعنت، یِمو کُہُنٛد لباس اختیار کوٚر۔ اگر زَنیو یزار کھوٚڑ گۄڈَے ہیوٚر، یِمو کوٚر پَنُن پان مشابہتن کُہُنٛد پیش؟ مردن منٛز۔ یِمو مردو یزار تو کوٚت؟ گۄڈٕ بۄن۔ یِمو کوٚر پَنُن پان عملن کٕمن منٛز پیش؟ ملعون چھُ ہُہ تہِ، ملعون چھُ۔ کیا ہنسی آتی ہے مجھ کو حضرت انسان پر، فعل بد تو خود کرے، لعنت کرے شیطان پر۔ دپان شیطانن کوٚر نہٕ سجدے ہو، سُہ گوٚو ہمیشہِ خٲطرٕ راندے درگاہ۔ یہِ اُمتِ محمد چھُ دۄہس 24 گھنٹن اندر 12 گھنٹن لعنتٕچ عمل کران، تیٚلہِ تہِ چھُ دپان بہٕ چھُس اُمتی محمد عربی علیہ الصلوۃ۔ حضوٗرو فرمو، محدثین چھِ بیان کران، یتھ عملہِ لعنت آیہِ لیکھنہٕ، یہِ عمل چھُ آسان بٔڑ بار گۄناہ۔ لعنتُک مطلب گوٚو، یہِ انسان چھُ ہر حالس منٛز اللہ تعالیٰ سٕنٛدِ رحمتہٕ نِش بالکل مایوس تہٕ بے بس گژھان۔ اب یہ جب بھی مرے گا، یہ مرِ نہٕ ایمانس پٮ۪ٹھ کینٛہہ، یہ کفر پہ موت مر جائے گا۔ ییٚلہِ سون لباس باعث لعنت چھُ، سون رہن سہن چھُ باعث لعنت، سٲنۍ معاشرت چھِ باعث لعنت، سٲنۍ ہر کانٛہہ عمل چھُ باعث لعنت۔ مےٚ ؤنِو دوستو، یہاں خیر کیا ہوتا ہے؟ وۄنۍ اوس ییٚتہِ نٮ۪مازِ ہوت خٲر گژھان۔ کَتہِ؟ سۄ تہِ کَتہِ ٲس گژھان؟ مسجدِ منٛز۔ نٮ۪مازِ پَتہٕ ٲس آیت الکرسی گژھان۔ اچھا، سانہِ کٔشیٖرِ منٛز چھِ ہر مسلس لڑٲے۔ أکۍ پٲٹھۍ وارٕ وارٕ، بیٛاکھ پٲٹھۍ زورٕ، یہِ چھا لڑٲے کینٛہہ؟ یُس وۄنۍ زورٕ پرن وول تہِ چھُ، سُہ تہِ چھُ بدل مسلہٕ کران۔ زورٕ پرن وول چھُ زورٕ پران وارٕ وارٕ وٲلِس کیٛاہ دِنہٕ خٲطرٕ؟ ترٛوٚس دِنہٕ خٲطرٕ۔ یُس وارٕ وارٕ پران چھُ، سُہ چھُ تٔمِس میادٕ پھاٹناوان یُس زورٕ پران۔ ہُہ چھُ ہُمِس ستاوان، یہِ چھُ ارادہ ان میں کسی کا نہیں ہوتا ہے رب کو راضی کرنا۔ یُس وۄنۍ آیت الکرسی پرِ، ییٚلہِ وۄنۍ تٔمۍ وٕچھ گامس منٛز چھُ کُس تام مہمان آمُت، سُہ چھُ یِتھ کٲٹھۍ صفس منٛز کلہٕ نٮ۪بر کڑان۔ کیٛازِ؟ ہُمِس گژھِ پٔژھِس لگٕنۍ پَے، یہِ چھُ کیٛاہ پران۔ اور پران کیٛاہ چھُ؟ اللہ لا الہ الا ہو الحی القیوم لا تاخذہ سنہ۔ خدایا، ژٕ چھُکھ سُہ پروردگار کہِ ژےٚ چھُے نہٕ دۄنٛد ووٚٹُے، العیاذ باللہ۔ یہِ چھُ یِہوٚے آیت الکرسی پران۔ سمجھ چھا یِوان؟ برونٛٹھ کُن ییٚلہِ وۄنۍ دروٗدٕے پرِ، ماہِ رمضان ووت، بار صلی عالم، تَلہٕ حظ پٔرِو، اللہم صلی علی، پتہٕ پٔرِو، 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 پٔرِو۔ تُہۍ چھِو دَپان مولوِیَن، تۄہہِ چھُو نہٕ تَگان پَرنُے، پٔرِو حظ۔ اَمہِ پَتہٕ چھِو پَران تُہۍ واصحابہ۔ کیٛاہ چھِو پَران؟ یی چھُوا پَران؟ پَران چھُوا یی؟ اَتھ پٮ۪ٹھ تُہۍ زانٛہہ غور کوٚرمُت، أسۍ کیٛاہ پَران؟ ہَتہٕ حظ، اگر نہٕ اَسہِ عربی پٲٹھۍ دُعا چھُ تَگان کَرُن سیوٚد، اَسہِ کٔمۍ دیُت یہِ قانوٗن کہِ عربی پٲٹھی منٛگ؟ دُعاہَس چھُ شرط یی، یہِ ژےٚ ضروٗرت چھے، سۄ منٛگ ژٕ کٔمِس؟ ژٕ چھُکھ پٔتمیو 700 ؤرۍ، اللہم اوصلنا الی مقاصدنا۔ اے رۄب، اَسہِ واتناو ہر کُنہِ جایہِ، مگر مقصدس واتنٲیزِ نہٕ۔ نہ چھُ کٲنٛسہِ کلہٕ آسمانس لگان، نہ کھور زٔمیٖنس۔ دپان، أسۍ چھِنہٕ واتنٕے کُن۔ ژےٚ وٲتی 700 ؤری دُعہٕے تیُتھ منٛگان۔ اوس کیٛاہ؟ اللہم اوصلنا الی مقاصدنا۔ اَمہِ پٮ۪ٹھ الا، دَپان، نہ، عرش پیوٚو زٔمیٖنَس پٮ۪ٹھ، زبر بدلے کِنہٕ بیٚیہِ کیٛاہ گوٚو؟ بیٚیہِ کیٛاہ گوٚو؟ زبرٕے بدلے، بیٚیہِ کیٛاہ گوٚو؟ خۄدایا، اَسہِ واتناو پرٛٮ۪تھ کُن، مگر مقصدَس واتنٲیزِ نہٕ۔ واتان چھِ ییٚتہِ کانٛہہ مقصدَس؟ وٲتۍ وٲتۍ چھُ سُہ پَتھر پٮ۪وان۔ اللہم انی اعوذ بک من الجنت والنار۔ رۄبا، بہٕ چھُس تمام چیٖزو نِش پناہ منٛگان، تِمو نِش چھُس بہٕ جنتہٕ نِش تہِ پناہ منٛگان۔ أمِس ہا ووٚنُے جِنہ چھُ لفظِ جِن۔ دوٚپُن، نہ، ژٕ زبرٕے بدلے کِنہٕ بیٚیہِ کیٛاہ گوٚو؟ جنت پوٚرُن کَمہِ نِش؟ رۄبا، جنتہٕ نِش تھاو مےٚ ہمیشہِ کوٚت؟ ییٚلہِ نہٕ ژےٚ عربی پٲٹھۍ دُعا چھُے تگان منٛگُن کہِ ژٕ منٛگ کِتھ کٲٹھۍ؟ کٲشِر پٲٹھۍ منٛگ، فرض چھُے نہٕ ژےٚ عربی پٲٹھۍ منٛگُن، ژٕ منٛگ کِتھ کٲٹھۍ؟ یی کوٚر اَسہِ دروٗدس، دروٗدس پٮ۪ٹھ لڑٲے کران کٲشِرۍ۔ ہُمِس دپان، ژٕ ہا چھُکھ پران، یہِ دپان، ژٕ نَے چھُکھ پرنٕے۔ یُس پرن وول چھُ، سُہ دِیِن پننٮ۪ن لفظن نظر، بہٕ کیٛاہ چھُس پران؟ یہِ پران بار صلی عالم، بر، اصل چھُ فارسی لفظ، بر صلی علی عالم سیدنا محمد، یوٚتامَتھ چھُ ٹھیٖک۔ اتھ منٛز چھُ کینٛہہ فارسی، کینٛہہ چھُ عربی۔ امہِ پتہٕ چھُ واصحابہ، صاد الف بے۔ صب صاب چھُ ونان عربی پٲٹھۍ کٲفرس۔ کٔمِس ونان؟ واصحابہ سیدنا محمد۔ اے پروردگار، سون سُہ سردار ییٚمِس ناو چھُ محمد، یُس العیاذ باللہ کٲفر چھُ سپدیومُت، تٔمِس کر درود عطا۔ یہِ کُس چھُ درود پران؟ اتھ نٕے لڑٲے، اتھ چھُ کلہٕ ہِر تُلٕنۍ یِمن پرن والنٕے۔ اتہِ کٕمن چھِ کلہٕ ہِر تُلٕنۍ؟ ارے مسئلہ ہے نا، اگر کانٛہہ عربی پٲٹھۍ کُفر کرِ، سُہ تہِ چھُ کُفر، کانٛہہ کرِ کٲشِر پٲٹھۍ، سُہ تہِ کیٛاہ چھُ؟ ییٚتہِ چھُ کُفر کرنس پٮ۪ٹھ لڑٲے گژھان، بہٕ گوٚوُس کٲفر، ژٕ کیٛازِ چھُکھ نہٕ گژھان؟ آیت الکرسی پہ لڑٲے گژھان، یہِ ژٕ وٕچھ، ژٕ پران کیٛاہ چھُکھ؟ ارے اللہ کی تعریف کرنی ہے تو صحیح طریقے سے کرو۔ گٔے نا مڈگُزار، وٲتۍ مےٚ مڈگُزارے صُبحٲے۔ اتھ پٮ۪ٹھ چھِ بیٛاکھ لڑٲے گژھان، ہے ہُم چھِ گژھان تہٕ یِم چھِنہٕ گژھان۔ یُس گژھن وول طبقہٕ چھُ، ییٚلہِ سُہ تہِ چھُ مڈگُزار گژھان، یہِ دُعا کرن وول چھُ دُعا کران، أمِس چھِ یہِ تہِ پَے آسان یپٲرۍ کٔژ ہوٗنۍ ٲے تہٕ کٔژ درٛٲے، چھا سا پَے آسان؟ لواس کٔژ کٔمۍ رٔٹۍ تہٕ کٔمۍ رٔٹۍ نہٕ، مۄہنیوٗ کُس درٛاے یپٲرۍ تہٕ زٔنۍ کۄس درٛاے، گژھان چھا؟ ارے سانٮ۪ن مڈگُزارن پٮ۪ٹھ چھُ یی گژھان، یعنی کہِ سانہِ دُہُک منٛگنُک معیار چھُ یہِ، أسۍ چھِ اَتھٕ زٕ تھوٚد آسان تُلِتھ، مگر أسۍ چھِ گٔنٛزراوان آسان یورٕ کُس آو تہٕ یورٕ کُس۔ یہ کوئی دعا ہوئی؟ یہ کوئی مانگنا ہوا؟ اگر أسۍ ییٚتہِ بٔسہِ منٛز ٹرانسفارمرٕچ ضروٗرت آسہِ، پتہٕ گژھو کٔمِس؟ افسرس۔ اَسہِ ترٛوو برٛونٛہہ کُن اکھ ترجمان، منٛگ حظ، کر ژٕ ڈِمانڈ پنٕنۍ۔ ژٕ دَپان، افسر جی، نہ حظ، اَسہِ اوس ٹرانسفارمر ضروٗرت، اَسہِ نِش چھُ گامس منٛز پاورٕے، اَسہِ چھُنہٕ ہُہ، اَسہِ چھُ یہِ۔ أمِس میلے عزت کِنہٕ بے عزتی اَتہِ؟ کیٛاہ چھُ باسان تۄہہِ؟ اگر حظ افسرس برونٛٹھ کنہِ کھڑا گژھو، بجایہِ افسرس کُن وٕچھنہٕ، أسۍ آسو مٔنٛزۍ یِکُن ترٛاوان نظر، مٔنٛزۍ ہُکُن ترٛاوو، کتھ آسو کٔمِس سۭتۍ کران؟ مگر وٕچھان کوٚت آسو؟ یہِ چھا أمِس افسرس أسۍ عزت دِوان کِنہٕ بے عزتی کران؟ ہتہٕ کیٛاہ عزتُک آیِن یی برونٛٹھ کُن، یہِ مُجرِم یِیا جیل برنہٕ کِنہٕ أمِس یی ٹرانسفارمر دِنہٕ؟ یہ تو دنیا کا ایک چھوٹا سا بادشاہ ہے۔ أمِس چھُ اَکہِ معموٗلی دفترُک اکھ یہِ ذِمہٕ دار چھُ، یُس سلطان السلاطین چھُ، احکم الحاکمین چھُ۔ مُسلمان چھُ أمِس رۄبس منٛگان، مگر توجہ کوٚت چھُس آسان؟ حضوٗرا فرموو، سُہ دُعا چھُنہٕ قبوٗل گژھان کینٛہہ، یُس دُعا نہٕ دِل کہِ توجہ سان چھُ منٛگنہٕ یِوان۔ یِہوٚے چھُ مڈگُزارن منٛز گژھان، یِہوٚے چھُ مسجدن منٛز گژھان۔ بے توجہی سان چھُ اُمت دُعا منٛگان، پتہٕ دپان، مےٚ نے وُچھُے پنُن مول خوابس منٛز۔ ژےٚ کتہِ سوٗزُتھ تٔمِس توجہ سان کانٛہہ خٲرات، یُس سُہ ژےٚ کُن کیٛاہ گژھِ؟ متوجہ گژھِ۔ آپ نے تو بھیجا ہی نہیں ہے۔ ژٕ چھُکھ کران رۄبس سۭتۍ تہِ مذاق، ژٕ چھُکھ پننِس وقتس سۭتۍ تہِ مذاق کران۔ دوستو، یہ اندر کی باتیں ہیں، ہمارے معاشرے میں یہ سب کچھ ہو رہا ہے۔ یہِ چھُو تُہۍ تہِ وٕچھان، چھُوا وٕچھان؟ یہ میں بھی دیکھ رہا ہوں۔ بدلہِ کِتھ کٲٹھۍ یہِ نظام؟ یا تو آپ کو میدان میں آنا ہے، یا تو ہمیں میدان میں آنا ہے۔ دوٚیِم کانٛہہ طبقہٕ یی نہٕ مٲدانس منٛز، یا تہِ چھُ امام صٲبس کوٗشِش کرٕنۍ، یا تہِ چھُ مُقتدین کوٗشِش کرٕنۍ۔ ییٖتِس کالس نہٕ یِم زٕ طبقہٕ عملی مٲدانس اندر کُنہِ چیٖزس بدلاونٕچ کوٗشِش کرن، واللہ اس امت کو کوئی بدل نہیں سکتا ہے۔ بہٕ کُس دردِ دِل ونہو تۄہہِ، 2006 پٮ۪ٹھ پٔتمِس ؤریَس تام تُہُنٛد یہِ اسلام آباد یجبیور تُلِتھ 8-10,000 نوجوان لڑکہٕ کیٛاہ لڑکی، مرد و خواتین، یِمو عیسٲیت قبوٗل کٔر۔ تِہنٛدِ ایٖمانٕچ کُس کرِ فِکر، میرے عزیز دوست؟ کُس کرِ تِہنٛز فِکر؟ تُہۍ چھِوا پننٮ۪ن راشن کارڈن نظر دِوان کہِ یہِ چھُ غلام مصطفیٰ، یہِ چھُ عبدِ مصطفیٰ، یہِ چھُ غلام نبی، یہِ چھُ عبدِ نبی؟ تُہۍ چھِوا تِمن چیٖزن وٕچھان؟ تۄہہِ چھا زانٛہہ کوٗشِش کٔرمٕژ أسۍ وٕچھو پننِس عیالس، یِمن تام چھا دیٖن ایٖمان ووتمُت؟ تَمہِ خٲطرٕ کٔر نہٕ اَسہِ کوٗشِشٕے۔ رسول رحمت علیہ الصلوۃ والسلام ہُنٛد دور چھُ چلان۔ زٕ بٲژ آے حضوٗرن نِش۔ یہِ چھُسو تۄہہِ بہٕ زِٹھٮ۪ن یہِ کتھ عرض کران، یِمن لۄکٹٮ۪ن نہٕ کینٛہہ۔ کیازِ کہِ اَسہِ چھُ سون زیُٹھ طبقہٕ چھُ ہمیشہِ بٔنمِسٕے طبقس الزام دِوان، شُرۍ چھِ نافرمان۔ لیکن یہِ چھُنہٕ زٕہٕنۍ تہِ مول موج کوٗشِش کران، یہِ بچہِ بنیو کِتھ کٔنۍ نافرمان۔ اتھ پٮ۪ٹھ چھُنہٕ کٕہٕنۍ تہِ غور کران۔ اور اَسہِ چھُ وقت محدوٗد کوٚرمُت کہِ أمۍ کٔر خاندارِنۍ، بس بدلیو یہِ۔ نہ، نہ، یہِ چھُ چون اولاد۔ أمِس مَرِ پگاہ خاندارِنۍ، یا یِم چون اولاد گُزریو، یِہٕنٛز پراپرٹی تری ژےٚ۔ اگر ژےٚ یہِ پننہِ جایہِ آسن پننہِ پراپرٹی نِش بے دخل تہِ کوٚرمُت، ییٚلہِ پگاہ یہِ چون اولاد مَرِ، یِہٕنٛز پراپرٹی تری تیٚلہِ تہِ ژےٚ شرعاً۔ آپ کو مل جائے گی۔ اَمیُک مطلب رشتہٕ چھُ وُنہِ تہِ استوار۔ کیٛاہ تھامَتھ رُکاوٹ چھِ، سۄ رُکاوٹ چھِ دوٗر کَرٕنۍ۔ زٕ بٲژ آے حضور علیہ الصلوۃ والسلام نِش، عرض کوٚرُکھ، یا رسول اللہ، آز حظ دِتۍ اَسہِ نیٚچوۍ ڈنڈٕ سۭتۍ چوب۔ کٔمِس سۭتۍ؟ حضوٗرن گوٚو نہٕ یہِ ہسا بالکلٕے یہِ چیٖز، یہِ ہسا یقیٖن کہِ میٲنِس دورس منٛز تہِ ہیٚکیٛاہ اولاد یہِ چیٖز کٔرِتھ، پننٮ۪ن مٲلِس ماجہِ ہیٚکہِ چوب دِتھ؟ حضوٗرو فرموو، میون قانوٗن چھُ یہِ، ییٚلہِ کُنہِ مسلس منٛز اختلاف گوٚو، اکھ طبقہٕ چھُ آسان مدعی، بیٛاکھ چھُ آسان مدعا علیہ، دۄنوَے دٔرۍ اَنہِ ہوٗکھ، ییٚلہِ بہٕ دۄنوٕنی ہُنٛد بوزٕ، تیٚلہِ دِمہٕ بہٕ مسلس فٲصلہٕ۔ سانٮ۪ن زِٹھٮ۪ن ہٕنٛدۍ پٲٹھۍ نہٕ کینٛہہ، ہۄمۍ ووٚن پنٕنۍ دٲدۍ کانٛگٕر، ہُمِس چھُ وَنان، "نیر، ژٕ نیر، أسۍ کرو وۄنۍ پانہٕ مسلہٕ۔" اگر یِہُنٛد بوٗزِو، ان کا سنو، تُہۍ کۭتیاہ بٔڑۍ چھِو، آپ محمد سے بڑھ کر ہو۔ ییٚلہِ پیغمبر علیہ الصلوۃ والسلام دۄنوٕنی دَرٮ۪ن ہُنٛد چھُ بوزان، آپ سنو، دَپان، "نہ، نہ، چون چھُنہٕ بوزُن کینٛہہ، نیر ژٕ۔" یِمن مُتعلِق آو بیان کرنہٕ، ییٚلہِ یِم مرن، یِم مرن خنزیر شکلہِ اندر۔ یِم ذمہٕ دار، یِم نہٕ دۄنوٕنی دَرٮ۪ن ہُنٛد آسن بوزان، حضور علیہ الصلوۃ والسلام اگر نہٕ دۄنوٕنی دَرٮ۪ن ہُنٛد بوزِہن، تِمن میلہِ ہا علم بذریعہ وحی کہِ فلٲنِس دٔرۍ سُنٛد مُطالبہٕ کیٛاہ چھُ، مگر حضور ٲسۍ دۄنوٕنی اَنان برٛونٛہہ۔ یُتھُے مٲلۍ ماجہِ شکایت کٔر، اولاد آو بُلاونہٕ، "گوٚبرا، ژےٚ کٔرتھا مٲلِس ماجہِ سۭتۍ زیادتی؟" اَپزیر اوس نہٕ کینٛہہ۔ "حضور، اہن حظ، مےٚ کٔر زیادتی۔ مےٚ حظ دِتۍ مٲلِس ماجہِ ڈنٛڈٕ سۭتۍ چوب۔" "کیٛازِ دِتھکھ چوب؟" یہِ اولاد چھُ اورٕ سوال کران، "یا رسول اللہ، مےٚ ؤنِو، مےٚ اولادس چھا مٲلِس ماجہِ ہٕنٛدۍ کینٛہہ حق؟" حضور فرماو، "حقے چھِ، تیٚلے چھُس بہٕ شکایت کران تۄہہِ۔" أمۍ اولادن دیُت جواب، "مےٚ نہ حظ چھِ آز تام پَے کینٛہہ کہِ مےٚ کُس کُس حق چھُ مٲلِس ماجہِ ہُنٛد۔" رسول رحمت علیہ الصلوۃ والسلامو کرنوو یہِ نوٹ کہِ ژےٚ کُم کُم حق چھِ مٲلِس ماجہِ ہٕنٛدۍ۔ أمۍ کوٚر أتھی وعدٕ نبی پاک علیہ الصلوۃ والسلامس سۭتۍ، "أزکہِ بعد نہ حظ یی تۄہہِ شکایت میانہِ طرفہٕ، لیکن کیٛاہ مٲلِس ماجہِ تہِ چھا اولادن ہُنٛد کینٛہہ حقا آسان؟" حضوٗرو فرموو واریاہ، مگر تِمو منٛز چھِ بُنیٲدی کٔژ؟ ترٛےٚ حق۔ تِم ترٛےٚ حق بوٗزِو دھیان سان۔ ییٚتہِ اکھ مہراز تہٕ مہرِنۍ مول موج بنان چھِ، تِم چھِنہٕ بنان خانٛدرٕ کرنہٕ سۭتۍ مول موج کینٛہہ، تِم چھِ شُر زٮ۪نہٕ سۭتۍ بنان مول موج۔ کَمہِ سۭتۍ؟ یہِ ماجہِ آو وننہٕ، جنت چھُ یِہنٛدٮ۪ن کتہِ؟ کھۄرن تل۔ مٲلِس آو وننہٕ جنتُک دروازٕ۔ یہِ آو مٲلِس تہٕ ماجہِ وننہٕ، یہِ آو نہٕ مہرازس تہٕ مہرنہِ وننہٕ۔ امیُک مطلب، مہراز مہرِنۍ بنُن چھُنہٕ کمال کینٛہہ، کمال چھُ مول موج بنُن۔ اور مول موج چھُ کر بنان انسان؟ ییٚلہِ اولاد زاو۔ امیُک مطلب، یہِ چھُ مول موج، اکھ چھُ جنت بنان، بیٛاکھ چھُ جنتُک تھمب بنان۔ کٕہٕنٛدِ ذٔریعہٕ؟ اولاد۔ بیٚیہِ دَپو، یِم چھِ ظٲلِم، کیسے ممکن ہو سکتا ہے؟ چانہِ زندگی چھُ گۄڈٕنیُک احسان آسان اولاد سُنٛدُے، یُس ماجہِ یوٗتاہ مقام چھُ دِوان، یُس مٲلِس جنتُک دروازٕ بناوان چھُ۔ لیکن اس کے باوجود أمِس جنتہٕ کِس دروازس تہٕ أمِس جنتس کیٛاہ چھُ پننِس اولاد سٕنٛدِ خٲطرٕ کرُن؟ یہِ چھا صرف مول موج بننہٕ سۭتی انسان یہِ چیٖز حٲصِل مقام کران؟ نہ، اتھ چھِ پٔتِم کینٛہہ قانوٗن پٔتِم۔ حضوٗرو فرموو، واریاہ حق چھِ مٲلِس ماجہِ، تِمو منٛز چھِ ترٛےٚ حق۔ ییٚلہِ بچہٕ زاو، مٲلِس ماجہِ چھِ گۄڈٕنِچ ذِمہٕ دٲری، یہِ کرِ پننِس اولادس رُت ناو۔ کیٛاہ کرٮ۪س؟ رُت ناو۔ وٕنکیٚس تہِ چھُ لُکن جذبہٕ، یُتھُے یِمن بچہٕ زٮ۪وان، یِم کیٛاہ دپان؟ مولوی صٲب رُت پہم ناو، وۄنۍ چھُ ستار بٲزی تہِ، ستار تہِ رلان، رلے کِنہٕ نہٕ؟ ییٚمِس ونان تو ستار رلاو، رلے کِنہٕ؟ سُہ چھُ بِچور پوٗرٕ زندگی پانے پریشان آسان۔ کُس؟ ییٚتہِ ما چھُ ستار رلاوُن، کانٛہہ گژھِ ناراض؟ بہٕ دِمہٕ عموٗمی مثال۔ أسۍ چھِ گژھان ستار رلاوُن، ییٚمِس رلاو یہِ ناو رلے کِنہٕ گوٚب ما گژھٮ۪س، نرم ما گژھٮ۪س، گرم ما گژھٮ۪س، تٔمِس بِچٲرِس نہٕ پننہِ تقدیٖرٕچ پَے۔ سُہ پوٗرٕ زندگی آسان لُکن ہٕنٛدٮ۪ن پونٛسن پٮ۪ٹھٕے پنُن مسلہٕ حل کران۔ او، ژٕ رلاو کُنہِ دۄہ تار کانٛہہ پانہٕ، ژٕ گژھکھ منسٹر مُلکُک بنُن۔ بنان چھا؟ تٔمِس آو پننِس ستارس فالٹ، سُہ کیٛاہ کری ژےٚ؟ تہٕ تیٚلہِ تہِ لُکھ گژھان دپان، وٕچھو ستار رلاو رلے کِنہٕ ناو۔ یُتھُے فون چھُ، مُفتی صٲب، نہ حظ، اَسہِ اوس بچہٕ زومُت، ناو ؤنِو اصل پہم۔ اصل ناو کیٛاہ وَنو؟ یا تہِ ٲسِن قرآنِ پاکس منٛز، یا تہِ ٲسِن صحابہ کرامن نِش موٗجوٗد۔ دَپان، نہ، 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 یُس تہِ کٲنٛسے آسہِ۔ یُس نہٕ سُہ چھُنہٕ تیٚلہِ ابلیس کٲنٛسہِ ناو۔ ما چھُ کٲنٛسہِ تہِ ہنوٕے ناو؟ شیطان چھُنہٕ کٲنٛسہِ ناو کینٛہہ، فرعون چھُنہٕ کٲنٛسہِ۔ دَپان، نہ حظ، دیٖنی گژھِ آسُن، مگر گژھِ نہٕ کٲنٛسہِ آسُن۔ ییٚلہِ وۄنۍ أسۍ نوٚو، دَپان، یہِ چھُنا أمِس مامترِس بٲیِس۔ وَلَے، ییٚتہِ چھُ کٲشرٮ۪و ٹھیکہٕ روٚٹمُت، یہِ ناو گژھِ نہٕ سانہِ کالنی منٛز بیٚیِس آسُن۔ أسۍ چھِ أکِس محدث سٕنٛز زندگی پران، بایوگرافی۔ تٔمِس چھُ شٮ۪ن پُشتن اوسمُت ناو مٲلِس محمد بن محمد بن محمد بن محمد بن محمد، شٮ۪ن پُشتن۔ کٔژَن؟ ییٚتہِ چھِ دَپان، نہ، دۄن ہمساین گژھِ نہٕ اَکُے ناو روزُن۔ یِم چھا کانٛدرِ سٕنٛدۍ لَواسہٕ کَڑو توٚنٛدوٗرٕ منٛز، یِم گژھن نہٕ اورٕ یورٕ رَلٕنۍ کینٛہہ۔ ارے نام رکھو۔ یہِ کیٛاہ گوٚو، ہُمِس یہِ گژھِ آسُن تہٕ ییٚمِس گژھِ نہٕ آسُن کینٛہہ؟ نام رکھو، بس دینی نام ہونا چاہیے۔ یہِ نوجوان چھِ بچہِ کران حضوٗرس برونٛہہ کنہِ شکایت، یا رسول اللہ، پرٛژھِو میٲنِس مٲلِس ماجہِ، ژےٚ کیٛاہ ناو تھوٚوُتھ مےٚ؟ کیٛاہ حظ تھوٚوُ ناو؟ یِمو حظ تھوٚو مےٚ ناو تُمبل، T-M-B-L۔ اصلی چھُ یہِ عبرٲنی لفظ، مگر عربیَس منٛز تہِ چھُ استعمال گژھان۔ تُمبلُک معنی گوٚو، یُس ڈرینہِ اندر چھُنہ پیشاب آسان، تتھ منٛز یُس کیوٚم چھُ آسان، موٚکُر کیوٚم۔ تُمبل چھُ عربی زبٲنۍ منٛز ونان تٔمۍ سٕے۔ یا رسول اللہ، یِمو چھُ مےٚ ناو دیُتمُت یہِ۔ أمِس جانور سُنٛد زندگی کیٛاہ چھِ؟ مٕکریر، یہِ ہیٚکیٛاہ کٲنٛسہِ فٲیدٕ دِتھ؟ حضوٗرو تُجہِ بڑٕ شکایتانہ اندازس منٛز پنٕنۍ نگاہِ نبوت، تۄہہِ تھوٚوٕ پننِس بچس یی ناو؟ اہن حظ یا رسول اللہ۔ افسوس کی بات، تۄہہِ چھُو گۄڈٕنیُکُے حق دبومُت أمۍ سُنٛد۔ کٔمۍ سُنٛد؟ حضرت فاطمہ رضی اللہ تعالیٰ عنہا یُتھُے بوٚڑ لڑکہٕ چھُ زٮ۪وان حضرت حسن، حضرت حسن، یِمن تھوٚو علی مرتضیٰ ناو الحرب۔ کیٛاہ تھوٚونس ناو؟ الحرب معنی گوٚو جنگجو، یُس ہر وقتہٕ لڑٲے آسہِ کران۔ حضوٗرن یُتھُے پَے لٔج، ییٚتہِ چھِ دَپان پیٖرس ؤنِو گۄڈٕنٮ۪تھ اَتھ تھٲیِو ناو۔ ہتو حضوٗرن ہیوٗ تہِ اوسا بوٚڑ کانٛہہ پیٖر؟ اوسا کانٛہہ؟ علی مرتضیٰ تھوٚو پننِس نیٚچوِس ناو کیٛاہ؟ حرب۔ حضوٗرس چھَنہٕ پَیی۔ ییٚتہِ چھُ پیٖر گژھان مُریٖدس ناراض، ژےٚ زاوُے نیٚچوٗ، ژےٚ تھوٚوُتھ تٔمِس میانہِ وننہٕ بغٲرٕے کیٛاہ ناو؟ تیٚلہِ اوس ناراض گژھُن پیغمبر صٲبس تہِ۔ سُہ تہِ ونہِ ہا علی مرتضیٰ ہس، بہٕ ژےٚ پیٖرا چھُسے، ژےٚ تھوٚوتھا پننِس بچس میانہِ وننہٕ بغٲرٕے ناو؟ یہ شریعت کا قانون ہے، بس یہ پیسے کا مسئلہ ہے۔ حضوٗرو فرموو، اے علی، حرب گوٚو جنگجو، یہِ آسہِ لڑٲے کران دۄہے۔ نہ، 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 اِہُنٛد ناو تھاو حسن۔ کیٛاہ؟ حسن، یُس دۄن مُسلمان دَرٮ۪ن درمیان صلح کرنایہِ۔ یہِ گژھِ نہٕ لُکن لڑایہِ کرن وول بناوُن، أمِس آو ناو حسن۔ ناو بدلوو۔ ییٚمِس ییٚمِس تہِ ناو ٲسۍ وٕچھان خلافِ دیٖن، خلافِ شرع، حضوٗر ٲسۍ تِہُنٛد ناو بدلاوان۔ مسلہٕ آوا یوٚتامَتھ سمجھ؟ یا رسول اللہ، یِمو حظ تھوٚو مےٚ ناو تُمبل۔ حضوٗرو فرموو، تۄہہِ چھو واریاہ بٔڑ بار غلطی کٔرمٕژ۔ کٔمِس سۭتۍ؟ گۄڈٕنیُک حق دبوو تۄہہِ پننِس اولاد سُنٛد۔ دوٚیِم حق کیٛاہ حظ چھُ یا رسول اللہ؟ حضوٗرو فرموو، ییٖتِس کالس بچہِ کماونس لایق گژھِ۔ کوٚت؟ کمان لفظ تھٲیزیو یاد۔ اگر تُہُنٛد بچہِ خانٛدرٕ وول تہِ آسہِ، مگر کماون وول آسہِ نہٕ سُہ، تٔمِس گژھن نہٕ أچھ ہاوٕنۍ کینٛہہ۔ سُہ چھُ تُہنٛدِ مالُک حقدار۔ تٔمِس مدد کرُن چھو تۄہہِ ذمہٕ دٲری۔ تِہنٛزِ خاندارنہِ ہٕنٛز کفالت، تِہُنٛد حق چھُو تۄہہِ تُلُن۔ ییٚلہِ نہٕ سُہ کماونس لایق چھُ، ارے بچہِ چھُ معذوٗر، بچہِ چھُ، یا حٲدثہٕ سپدیو کٲنٛسہِ نوجوانس، خانٛدرٕ وول چھُ، حٲدثہٕ سپدیو، زنٛگہٕ زٕ پیٚیہِ پتھر۔ وُنہِ تہِ دٔپِوس، نہ حظ، اَسہِ وول یہِ نکھٕ۔ نہ، اگر مول موج صاحبِ حیثیت چھُ، أمِس مٲلِس ماجہِ چھُ معذوٗر بچہِ برابر تیٖتِس کالس برونٛٹھ پکناوان، ییٖتِس کالس أمِس اللہ تعالیٰ کینٛہہ حیثیت پٲدٕ کرِ۔ یہِ نہٕ کینٛہہ کہِ یہِ ووٚتھ نکھٕ، نہ، نہ، یِہِنٛدۍ بچہِ چھُو تۄہہِ تیٖتِس کالس ذِمہٕ، ییٖتِس کالس تِم کُنہِ حیثیتس واتن۔ یہِ حضوٗر علیہ الصلوۃ والسلام کی شریعت ہے۔ یہِ چھُ عرض کران، یا رسول اللہ، نہ حظ، دوٚیِم قانوٗن چھُ یہِ چیٖز کہِ ییٚلہِ بچہِ کماونس لایق گژھِ، تیٖتِس کالس کھیٚیُن تہٕ چیٚیُن۔ بہٕ حظ چھُس یہِ چیٖز ونان، ییٚلہِ بہٕ تھوڑا پکنس لایق گوٚوُس، بہٕ چھُس تنہٕ پٮ۪ٹھ اوٗنٹ رچھان تِجایہِ کہِ یِم کماین میانہِ خٲطرٕ، بلکہِ چھُس بہٕ اوٗنٹ رٔچھتھٕے مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ کھٮ۪ن چٮ۪نُک انتظام کران۔ حضوٗرو فرموو، مالیو ماجیو، یی چھا مسلہٕ؟ عرض کوٚرُکھ، اہن حظ، یی حظ چھُ مسلہٕ۔ حضوٗرو فرموو، تۄہہِ شکایت تہِ تۄہہِ مےٚ نِش کہِ یہِ چھُ اَسہِ سۭتۍ زیادتی کران، مگر ییٚتہِ چھُ زٕ حق تۄہہِ دبٲومٕتۍ، ترٛیٚیِم حق کیٛاہ حظ چھُ؟ حضوٗرو فرموو، أمِس بچس دِیِو تیٖژاہ دیٖنی تعلیٖم کہِ یہِ گژھِ حقس تہٕ حرامس درمیان کیٛاہ ہٮ۪کُن کٔرِتھ؟ فرق۔ یوٗتاہ دیٖہُس۔ اور بالغ گژھنہٕ پتہٕ نہٕ کینٛہہ، بالغ آسنہٕ برونٛٹھٕے۔ کیٛازِ؟ ییٚلہِ بالغ گوٚو، وۄنۍ چھُ شریعتٕکۍ حُکم أمِس کُن ڈایریکٹ یِوان، أمِس چھِ وۄنۍ یِم عملاوٕنۍ۔ بالغ ہونے سے پہلے أمِس گژھِ دیٖن پَے آسُن۔ بالغ آسنہٕ پتہٕ نہٕ، تَمہِ پتہٕ چھِ أمِس عملی زندگی۔ ییٚتہِ چھِ گامن منٛز مکتب چلان، قرٲنی درسگاہ، تتھ منٛز کٕم پران؟ کٕم پران؟ نہ، غریٖب ترٛٲیِو، سُہ چھُ الگ مسلہٕ۔ پران کٕم؟ بچے نابالغ۔ نٮ۪ماز فرض کٔمِس؟ بالغس۔ سمجھ چھا یِوان؟ نٮ۪مازِ منٛز ییٚتہِ پانٛژھ فرض چھِ، تتہِ چھِ شیٚیِم فرض، قرآن پاک تہِ گژھِ ٹھیٖک آسُن۔ اگر کٲنٛسہِ انسانس، بالغس، گُنجٲیش چھِ، یہِ ہیٚکہِ قرآن پاک ٹھیٖک کٔرِتھ، پتہٕ تہِ کوٚرُن نہٕ ٹھیٖک، پتہٕ گوٚوس قرآن پاک غلط نٮ۪مازِ منٛز، یہِ سٲرٕے نٮ۪ماز چھےٚ ضایع تہٕ برباد۔ کٕہٕنۍ نٮ۪مازٕے چھَس نہٕ نکھٕ وسان۔ بٮ۪مار چھُ بُڈٕ، آپریشن چھُ چلان نابالغس، یہِ کُس عقل مند قوم چھُ؟ اگر أمِس نابالغس قرآن پاک غلط چھُ، گژھٮ۪س کُنہِ دۄہ ٹھیٖک۔ وۄنۍ چھُس نہٕ شریعتُک نٮ۪مازِ ہُنٛد حُکُم، مگر ژےٚ چھُے نٮ۪مازِ ہُنٛد حُکُم۔ اگر ژےٚ رکوع گوٚوُے غلط، نٮ۪ماز گٔے غلط۔ تحریمہ گوٚو غلط، نٮ۪ماز گٔے غلط۔ یِتھَے کٲٹھۍ اگر چون سجدٕ غلط گوٚو، نٮ۪ماز گٔے غلط۔ تَتھ منٛز اگر یہِ فرض قرآنِ پاک غلط گوٚو، نٮ۪ماز گٔے غلط۔ تُلۍ تو اَتھ پٮ۪ٹھ مسلہٕ۔ ییٚلہِ اَتہِ کٲنٛسہِ وَنان، بہٕ چھُس پانہٕ مسلکن چھُس بہٕ، فقہ چھُس بہٕ مانان حنفیہ۔ فقہ حنفیَس منٛز چھُ مسلہٕ اَکھ آمُت، بوٗزِو مسلہٕ۔ ابو حنیفہ علیہ رحمس نِش آو اَکہِ دۄہ اَکھ شخص، دوٚپنَس، بانٛگہِ کۭژاہ فضیلت؟ دوٚپنَس، یُس 12 ؤرین پَرِ، تٔمِس خٲطرٕ جنتُک فٲصلہٕ، یُس 7 ؤرین پَرِ، تٔمِس خٲطرٕ، مگر بانٛگ گژھِ پَرُن، ٹانٛگ گژھِ نہٕ دیُن، بانٛگ گژھِ پَرُن، ٹانٛگ نہٕ کینٛہہ۔ أمِس طالب علمس آو نہٕ مسلہٕ سمجھ۔ ابو حنیفن فرموو، "من مد بہمزۃ اللہ اکبر فقد کفر"، ییٚمۍ اللہ اکبرُک الف زیٹھ روو، یہِ چھُ أتھی کٲفِر گژھان۔ کیٛاہ چھُ گژھان؟ أمِس چھُ پَرُن اللہ اکبر، اَمیُک معنی گوٚو خۄداے چھُ ساروی کھۄتہٕ تھوٚد تہٕ بوٚڑ۔ یہ تو ایمان ہے۔ اگر کٲنٛسہِ پَرِ اللہ اکبر، یہِ چھُ سوال کران، استفہام، کیٛاہ خۄداے چھا پزے بوٚڑ؟ العیاذ باللہ۔ یہِ نے مُسلمان روٗدٕے۔ اتھ فرموو ابو حنیفن، بانگ گژھِ پرُن، ٹانگ گژھِ نہٕ دیُن، سۄ ٹانگ چھِ یِہوٚے۔ اگر الفاظ بڑے تہٕ گٹے، پتہٕ یُتھُے کٲشرِس ونان سورہ فاتحہ پرتو، زیر بدلٲے، زبر بدلٲے، ہُہ ہا گوٚو، دپان أسۍ چھِ عجمی، أسۍ کتہِ چھِ عربی، اسہِ گژھن زیر زبلہٕ غلط۔ ییٚلہِ پتہٕ یہِ انگریزی کران، تمہِ ساتہٕ چھُنہٕ یہِ، أمِس چھُنہٕ نہ مولٕے انگریز آسان، نہ چھِ آسان أمِس موجی انگریز، مگر انگریزی چھُ یہِ بولان۔ جب اللہ کے کلام کی بات آتی، دپان أسۍ چھِ عجمی، أسۍ کتہِ چھِ عربی، ہوٚتہِ کتہِ اوسُکھ ژٕ انگریز تہِ؟ یہِ چھِ أسۍ بے عزتی کران رۄب سٕنٛدِس کلامس۔ ترٛیٚیِم حق کوٚر بیان حضرت علمِ دیٖن، یِمن ؤنِو، یۄس عمر مےٚ پرنٕچ ٲس، تتھ عمرِ منٛز اوسُس بہٕ بالس پٮ۪ٹھ اوٗنٹ رچھان۔ حضوٗرو فرموو، یی چھا پوٚز؟ اہن حظ، یی چھُ پوٚز۔ کٔژ جُرم گٔے ثٲبت؟ وۄنۍ ما چھِ، حضوٗرو فرموو لاسٹس ذمیٖم اکھ۔ اچھا، مٲلِس ماجہِ کیٛازِ دِتِتھ ژےٚ چوب؟ ٹھیٖک چھُ، یِم گٔے مُجرِم ثٲبت۔ ژےٚ کیٛازِ دِتِتھ یِمن چوب؟ دوٚپنس، یہِ تعلیٖم تہِ حظ دِژ مےٚ کٕمو۔ حضوٗرو فرموو، یہِ کِتھ کٲٹھۍ چھُ مُمکِن؟ دوٚپنس، اہن حظ، ییٚلہِ حظ بہٕ حظ چھُس اوٗنٹ رچھان، اوٗنٹن ہٕنٛز لڑٲے چھِ بڑٕ خطرناک آسان، یہِ چھِ دۄن مُلکن ہٕنٛز لڑٲے آسان۔ ییٚلہِ اوٗنٹن لڑٲے ٲس گژھان، یِم نہ حظ ٲسۍ أکِس بیٚیِس یَلہٕ ترٛاوان۔ بہٕ اوسُس دۄہے یِہُنٛد یہِ جنگ وٕچھان، بہٕ اوسُس پریشان گژھان۔ بہٕ آوُس اَکہِ دۄہ مٲلِس یہِ دود وَننہِ، اوٗنٹن نا لڑٲے گژھان، یِم چھِنہٕ أکِس بیٚیِس یَلہٕ ترٛاوان، بہٕ کیٛاہ کرٕ؟ مےٚ دیُت مٲلۍ ماجہِ مشورٕ، اتھ گوٚو بوٚڑ پہم ڈنڈٕ انُن یکدار۔ ییٚلہِ یِم آسن کیٛاہ کران، اورٕ یورٕ لڑٲے، یِمن گژھن مندلن ٹاس پانٛژھ پانٛژھ شےٚ شےٚ ترٛاوٕنۍ، ییٚلہِ یِمن دگ کرِ، ادٕ گژھن یِم یَلہٕ۔ حضوٗرو فرموو، یہِ گوٚو اوٗنٹن ہُنٛد مسلہٕ حل۔ ژےٚ مٲلِس ماجہِ چوب دِتِتھ؟ دوٚپنس، یہِ اوٗنٹہٕ جوٗرۍ چھَنا، یُتھُے بہٕ اورٕ واپس چھُس یِوان، یِمو چھِ تھل آسان کتہِ لٲجمٕژ؟ ہپٲرۍ چھُ اوٗنٹہٕ باے، یپٲرۍ چھُ، یِم چھِ الفاظ تاریخی روایت، مگر چھِنہٕ یِم ٹھیٖک کینٛہہ۔ تاریخ میں یہی باتیں لکھی ہے، فإنهم كالجمل، كحرب الجمل، یِم چھِ اوٗنٹ سٕنٛدۍ پٲٹھۍ یہِ لڑٲے کران، یِم چھِنہٕ أکِس بیٚیِس یَلہٕ ترٛاوان۔ مےٚ چھِ پتہٕ مٲلۍ سٕنٛزٕے نصیحت پٮ۪وان یاد، بہٕ چھُس ماجہِ کۄم دِوان، کۄس مانہِ؟ مٲلِس چھُس کۄم دِوان تہٕ کُس مانہِ؟ پتہٕ چھِ مےٚ مٲلۍ سٕنٛز نصیحت پٮ۪وان یاد، ییٚلہِ دۄن مُلکن لڑٲے آسہِ گژھان، یِمن کیٛاہ چھُ تدارُک؟ ڈنڈٕ سۭتۍ۔ پتہٕ چھُس بہٕ ٹاس پانٛژھ شےٚ ماجہِ ترٛاوان، ٹاس پانٛژھ شےٚ کٔمِس؟ ییٚلہِ یِمن دگ چھِ کران، ادٕ چھِ یِم یَلہٕ گژھان۔ یہِ حظ چھُ پوٗرٕ پس منظر۔ میانیو عزیز دوستو، سٲنِس معاشرس منٛز چھُ یُتھُے سون اولاد بسان۔ تۄہہِ کوٗتاہ چھُو اولادس سۭتۍ تَمہِ وِزِ محبت آسان، ییٚمہِ ساتہٕ یہِ زٮ۪وان؟ کوٗتاہ؟ پوٚز ؤنۍزیو، دِلس پٮ۪ٹھ تھٲیزیو اَتھ۔ بلکہِ چھُس بہٕ دَپان تجرُبتن، کُنہِ ساتہٕ چھُ اِنسان پنٛنِس بچہٕ سٕنٛدِس پِشابس تہِ بدرجے محبت وٕچھان۔ أمِس سۭتۍ چھُنہ قلبی تعلق آسان۔ اچھا، یہِ بچہِ کۭتِس کالس چھُ مٲلِس ماجہِ فٲیدٕ دِوان؟ ییٖتِس کالس مول موج پنٕنۍ ذِمہٕ دٲری نِباوان۔ مول موج، یہِ بچہِ آو، یہِ آو نہٕ پانے کینٛہہ، اَمہِ خٲطرٕ کوٚر انتظام مٲلۍ مٲجۍ اسبابن ہٕنٛدۍ درجہٕ تہٕ آو بچہِ۔ أمِس بچس چھُنہٕ اوٚنٛگُج دزان کینٛہہ، اتھ چھُ وجہ مول موج چھُ تیار آسان، بُتھِ چھُ سموار، بُتھِ چھُ کانٛگٕر، بُتھِ چھُ نار، یہِ مول موج چھُنہٕ أمِس کانٛگرِ نزدیٖک دِوان گژھنہٕ۔ ییٚمہِ دۄہ مٲلۍ مٲجۍ ذِمہٕ دٲری یَلہٕ ترٛٲو، اطلاع چھُ واتان ماجہِ کہِ چون نیٚچوٗ سیٚدیو ڈرینہِ، سُہ موٗد۔ مٲلِس چھُ اطلاع واتان کہِ چون نیٚچوٗ سیٚدیو سایکلس تل تہٕ سُہ، یہِ کر؟ ییٚلہِ مٲلۍ مٲجۍ پنٕنۍ ذِمہٕ دٲری ترٛٲوِتھ ژھٕنۍ، یِمو ترٛوو بچہِ یَلہٕ۔ ییٖتِس کالس مول موج أمِس بچس نظر گُزر تھٲوِتھ چھُ، نہ چھُ بچہِ نۄقصان دِوان، نہ چھُ مٲلِس ماجہِ ہٕنٛدِ طرفہٕ نۄقصان۔ ییٚلہِ بچہِ بالغ گژھان، مےٚ ؤنِو، اَسہِ چھا سُے تعلق روزان أمِس اولادس سۭتۍ؟ ہاں، پوٚز ؤنۍزیو، مسجد پاکس منٛز چھُ بِہِتھ۔ اَسہِ چھا سُے تعلق أمِس سۭتۍ روزان، یُس زٮ۪نہٕ وِزِ آسان أمِس سۭتۍ اَسہِ؟ ہاں؟ ییٚلہِ وۄنۍ یہِ یَلہٕ گوٚو سانیو نظرو تل، ارے بھائی، کوئی نہ کوئی اس پر حاوی ہو جائے گا۔ ییٚلہِ ژےٚ پنٕنۍ ذِمہٕ دٲری نِبٲوٕتھ، ژےٚ ترٛٲوٕتھ پنٕنۍ ذِمہٕ دٲری یَلہٕ، بیٛاکھ چھُ ہوٚتٮ۪ن بِہِتھ ابلیس۔ سُہ چھُنہ ہوٚتٮ۪ن تیار کہِ مےٚ چھُ یہِ گُمراہ کرُن۔ ییٚلہِ نہٕ ژےٚ تَتھ چیٖزَس نظر دِژٕے، أمِس پٮ۪ٹھ چھُ بیٛاکھ محنت کران۔ نتیٖجہٕ چھُ واتان، سُہ چھُ أمِس زہر بنان، سُہ چھُ أمِس مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ کوٚنٛڈ بناوان۔ ییٖتِس کالس ژٕ پننِس اولادس نظر چھُکھ تھاوان، یہِ چھُ چانہِ خٲطرٕ گۄلاب آسان، چٲنِس گرس منٛز چھُنہٕ کانٛہہ مُصیٖبت آسان۔ ییٚمہِ دۄہ ژےٚ ذِمہٕ دٲری ترٛٲوِتھ ژھٕنۍ، یہِ کیٛاہ چھُ بنان؟ وۄنۍ کٔمۍ بنوو یہِ معاشرٕ خٲطرٕ کوٚنٛڈ؟ چٲنۍ غفلتن۔ کٔمۍ بنوو؟ اگر بیٚیہِ تہِ أسۍ نظر دِمو، پنٕنۍ انانیت ترٛاوو پتھر، یُس اَسہِ اَپُز عزتُک مسلہٕ بنوومُت چھُ، یہِ ترٛاوو پتھر، یہِ بچہٕ انہون برونٛٹھ کُن، أمۍ سُنٛد فطرت چھُ سُے مُشُک۔ أمۍ سُنٛد فطرت چھُ مٲلِس ماجہِ سکوٗن دیُن۔ اگر أسۍ تھوڑا اکھ قدم بۄن وسو، یہِ بچہٕ سمجھاوہون، یہِ چھُ معاشرُک اصل بُنیٲدی سرمایہِ چھُ یِہوٚے۔ مگر أمِس نوجوانس نہ چھُ مول موجی ہمدرد، نہ چھُ أمِس کانٛہہ تحریٖک ہمدرد، نہ چھُ أمِس کانٛہہ مسلک ہمدرد، نہ چھُ أمِس کانٛہہ جماعت ہمدرد۔ أمِس چھُنہٕ وۄنۍ معاشرس منٛز کانٛہہ ہمدرد میلان، أمِس چھُ ہمدرد میلان شراب بوتل۔ کۄس؟ أمِس چھُ چرس میلان ہمدرد، أمِس چھُ بدکٲری میلان ہمدرد، أمِس چھُ بے حیٲیی، مےٚ ہسا کیٛاہ باسان، ہمدرد۔ ییٚلہِ نہٕ أمِس کٕہٕنۍ ہمدرد چھُ باسان، یہ اپنا راستہ خود تلاش کرتا ہے، پتہٕ چھُ یہِ سُہ چیٖز کران، پتہٕ چھُ مول موج دپان، ہاے، آز کوٚرنم عزتس، کوٚرنم سوٗر، کوٚرنم، بہٕ تھاونس نہٕ کُنہِ لایق۔ مگر بات یہ ہوتی ہے، أمِس چھُ مُجرم بناونس منٛز کردار کُہُنٛد آسان؟ گرٕ وٲتۍ زیو پننِس پانس تہِ، دِمو تُہۍ تہِ نظر تہٕ بہٕ تہِ۔ أسۍ زن وٕچھو پننِس پانس، اما بہٕ ما چھُس تِمو مالیو ماجیو منٛز کانٛہہ، ییٚمۍ یُتھ کانٛہہ زہر تیار چھُ کوٚرمُت معاشرس اندر؟ اگر کٲنٛسہِ ہٕنٛز بٔچی پریشان چھِ، تٔمِس چھُ چون بوے یا میون نیٚچوٗ، چون نیٚچوٗ یا میون نیٚچوٗ پریشان کران۔ چون بوے، چون نیٚچوٗ چھُ مومِن، تٔمِس چھِ کٲنٛسہِ ہٕنٛز بٔچی کران پریشان۔ ہُہ تہِ چھُ چانہِ گرِ آمٕژ، یہِ تہِ چھُ چانہِ گرِ آمٕژ۔ سمجھ چھا یِوان؟ یِم اولاد آے نہٕ از پٮ۪ٹھے کینٛہہ، یِم ٲسۍ پتہٕ پٮ۪ٹھے۔ لیکن صحابہ کرام ییٚلہِ بشکلِ اولاد آے محمد عربی علیہ الصلوۃ والسلام سٕنٛدِس صحبتس منٛز، انہوں نے امت کا مسئلہ حل کیا ہے، انہوں نے امت کا مسئلہ نہیں بگاڑا ہے۔ یِم چھِ تَمے اُمتٕکۍ چشمِ چراغ تہٕ افراد۔ مگر ذمہٕ دٲری چھِ کُہٕنٛز؟ کٔرِوا تُہۍ کوٗشِش انشاءاللہ؟ ییٚتہِ چھِ کران أسۍ پرٛٮ۪تھ کُنہِ چیٖزس انشاءاللہ۔ ترٛاووا ووٹ؟ انشاءاللہ۔ ژوٗر کروا؟ انشاءاللہ۔ مسجد نِموا تھرماکول ژوٗرِ؟ ییٚتہِ چھُ ہر کُنہِ چیٖزس انشاءاللہ۔ انشاءاللہ کٔرِو مضبوٗطی ہُنٛد یتھ ہمتھا ومتھا آسہِ۔ ییٚتہِ چھِ أسۍ نکاح مجلسن منٛز تہِ کران کیٛاہ؟ بہٕ چھُس عموٗماً یہِ مسلہٕ عرض کران، تۄہہِ تہِ ونہو۔ ییٚتہِ چھُنہ نکاح مجلس گژھان، پتہٕ یُتھُے ییٚمِس لڑکہٕ ؤکیٖلس، لڑکی ؤکیٖلس یِوان وننہٕ، "کٔروا قبوٗل؟" "اہن حظ، انشاءاللہ کٔر حظ۔" یی چھُوا تُہۍ تہِ کران؟ نہ حظ، کران ہے، ییٚتہِ چھُ یی کران۔ علماء چھِ بیان کران کہِ یتھ ایجاب و قبوٗلس انشاءاللہ آو وننہٕ، سُہ چھُنہٕ خانٛدر گژھنٕے۔ سُہ چھُنہٕ خانٛدر گژھان، سۄ چھِ بدکٲری آسان اگر تِم یِکوَٹَے روٗدۍ۔ تۄہہِ چھُو نیٚبرٕ کنہِ دُکان ہیوٚن، تُہۍ گٔیِو أمِس صاحبِ مکانس، "ہتہٕ حظ یہِ دُکان دِنہٕ مےٚ؟" تٔمۍ دوٚپ، "اہن حظ، انشاءاللہ دِمَے حظ۔" "اچھا، قۭمتھ؟" "اتھ حظ چھُ 2 کرور۔" "دِکھا؟" "اہن حظ، دِمَے حظ۔" بَے گٔیا؟ بَے گٔیا؟ کتہِ گٔے؟ یہِ چھُ وعدٕ۔ بہٕ حظ ہٮ۪مہٕ چون مکان، بہٕ حظ دِمَے ژےٚ یوٗتاہ۔ تیار چھُوا؟ اہن حظ، وٕچھو۔ یہِ چھُ وعدٕ۔ یہِ گٔے نہٕ بَے۔ کٔرتھنا ژےٚ میٲنۍ کوٗر فلٲنۍ سٕنٛدِس نِکاحس منٛز قبوٗل؟ اہن حظ، اگر خۄدایَن یوٚژھ۔ اگر خۄدایَن، خۄداے سُنٛد یَژھُن کَتہِ لَگہِ پَے؟ قبرِ منٛز۔ کَتہِ؟ ارے، خۄداے سُنٛد یَژھُن ما لَگہِ ییٚتہِ پَے؟ سُہ کَتہِ لَگہِ پَے؟ اَمیُک مطلب، کوٗر دِنُک چھُسو تۄہہِ بہٕ وعدٕ کران، لڑکہٕ ہٮ۪نُک چھُسو تۄہہِ بہٕ، یہِ چھُنہٕ نِکاح آسان تہِ، مگر راشن کارڈس چھُ تیٚلہِ تہِ اکھ ٹیٖما زٮ۪وان۔ کوٗتاہ؟ علماء چھِ بیان کران، یِم چھِ سٲری کٲشِرۍ پٲٹھۍ حرام زاد۔ کیٛاہ چھُ؟ یِمن چھُنہٕ نِکاحٕے گۄڈَے گوٚمُت۔ یِمن چھُنہٕ گۄڈَے نِکاح گوٚمُت، لہذا اَتہِ ما کٔرِو، انشاءاللہ ما کٔرِو اَتہِ، اَتہِ دٔپِو بفضل اللہ، بعون اللہ، یا مہ ؤنِو کِہیٖنۍ، یہِ ؤنِو، اہن حظ، اَسہِ حظ کوٚر قبوٗل اَکے لَٹہِ، ترٛیٚیہِ لَٹہِ تہِ چھُنہٕ کَرُن کینٛہہ، نِکاح گوٚو۔ ہم ہر مسئلے کے اندر لفظ انشاءاللہ، اتھ چھِ سٲنۍ علماء بیان کران کہِ انشاءاللہ کٔرِو سُہ یُس تۄہہِ پزِ صُبحن سردی منٛز نمازِ خٲطرٕ تیار کٔرِوٕ۔ تیُتھ انشاءاللہ ما کٔرِو کینٛہہ یُس تۄہہِ لیف کیٛاہ کھالنٲوٕ۔ سُہ انشاءاللہ چھُنہٕ ضروٗرت۔ دوستو، میانیو عزیز دوستو، واللہ چھُسو تۄہہِ بہٕ دردِ دل ونان۔ ہم جاتے ہیں، معاشرے میں جاتے ہیں۔ أسۍ چھِ سٲری مُجرم، أسۍ چھِ خۄدایَس برونٛٹھ کنہِ سٲری گۄناہ گار۔ لیکن اَسہِ چھُنہٕ گۄناہ گار روٗزِتھ چھُنہٕ اَسہِ ییٚمہِ دُنیا نیرُن، ہمیں توبے پہ آنا چاہیے۔ اَسہِ پَزِ رۄبَس برونٛٹھ کنہِ نٲنٛگٕر لاگٕنۍ، اَسہِ حظ گٔے گۄناہ، أسۍ چھِ اقرٲری مُجرم چٲنِس دربارَس منٛز، لیکن اَسہِ چھَنہٕ ژےٚ بغٲر شوٗب تہِ کِہیٖنۍ۔ أسۍ کۄس مجال زٲنِتھ اَژو جنتَس، یَتھ جنتَس نہٕ رۄب سُنٛد رضا آسہِ گۄڈٕنیتھ؟ گۄناہ کُس؟ اَکوے گۄناہ چھُ یُس نہٕ معاف گژھِ۔ سُہ گوٚو ارتداد، یَتھ أسۍ کُفر چھِ وَنان۔ اگر کُفر کوٚر اِنسانَن، پَتہٕ موٗد أتھی۔ باقٕے یَتھ گۄناہَس پٮ۪ٹھ تہِ اِنسان مَرِ، اُمید چھُ کہِ اللہ تعالیٰ کَرٮ۪س معاف۔ اگر فضل کوٚرُن، اگر عدل پٲزار وَسہِ نہٕ تہٕ پٲزار دِتھ ترٛایَس کوٚت؟ صحابہ کرام چھِ اَکہِ دۄہ بِہِتھ، یا رسول اللہ، ہتہٕ حظ اَسہِ ؤنۍتو یہِ جہنم کیٛاہ چھُ؟ اَسہِ چھُنہٕ یہِ زیادٕ سمجھ یِوان کینٛہہ۔ حضوٗرو فرموو، جہنم کیٛاہ سمجھاہو تۄہہِ بہٕ؟ یُس تُہۍ دُنیاہُک نار چھُو وٕچھان، یہِ چھُ جہنم کہِ نارُک ہتِم حصہٕ۔ ساروی کھۄتہٕ کم عذاب کیٛاہ حظ آسہِ؟ حضوٗرو فرموو، من لہ نعلان و شراکان من نار جہنم یغلی منہما دما کما یغلی المرجل۔ جہنمُک ساروی کھۄتہٕ لۄکُٹ عذاب آسہِ أکِس جہنمیَس یِیَن نارٕچ زٕ بوٗٹ کھۄر لاگنہٕ۔ کیٛاہ یِیَس لاگنہٕ؟ أمِس کھسہِ گرٛٮ۪کھ تیٖژاہ یَتھ کلہٕ ہیٚرِ نیرِ ٹاس۔ بیٚیِس رِوایتَس منٛز چھُ، اگر یہِ ٹاس رویے زٔمیٖنَس پٮ۪ٹھ نیرِ، لُکھ گژھن سٲری زٔڈۍ۔ تیوٗتاہ آسہِ خطرناک دٮ۪ماغ، خطرناک دٮ۪ماغ آسہِ۔ أمِس نیرِ کلہٕ ہیٚرِ ٹاس، سٲرٕے گندگی ناپٲکی گژھِ یتھ کلس منٛز جمع۔ اتھ آسہِ گرٛٮ۪کھ کھسان تِتھ کٲٹھۍ، یِتھ کٲٹھۍ آبہٕ ٹٮ۪کرِ کتھ پٮ۪ٹھ گرٛٮ۪کھ چھِ کھسان۔ یہِ آسہِ جہنمس اندر ساروی کھۄتہٕ کم عذاب۔ دوستو، یہِ چھِ تِہنٛز پیشن گویی، تِہُنٛد فرمان، یِم کائناتس اندر ساروی کھۄتہٕ زیادٕ پٔزۍ ٲسۍ۔ رسول رحمت علیہ الصلوۃ۔ لہذا پننِس پانس دِیِو نظر، بہٕ تہِ دِمہٕ پننِس پانس نظر۔ بیٚیہِ چھُ اَسہِ پننِس نسلس پٮ۪ٹھ بالخصوص رحم کرُن۔ اور سُہ رحم کِتھ کٲٹھۍ گژھِ؟ وٕنۍ فرمایہِ، اکھ کتھا کرے مےٚ عرض کہِ ییٚتہِ چھا مکتب چلان، درسگاہ چھُ چلان، بہٕ کرہو تۄہہِ یہِ چیٖز عرض۔ وٕچھ حظ، مےٚ چھُ مسلک، اسلام چھُ مےٚ دیٖنٕے اور مسلک چھُ مےٚ حنفیت۔ بہٕ وَنہٕ تۄہہِ ییٚتھٮ۪ن، لیکن میون دیٖن چھُنہٕ یَتھ تقاضہٕ کران کہِ بہٕ کَڑَن ہُہ مسلک وول ژانَن پَتہٕ پَتہٕ تہٕ پَتہٕ دِمَس نہٕ، جس کا مسلک ہے وہ رہے۔ لیکن ییٚتہِ گژھِ ہر کانٛہہ مسلک وول بیٚیِس وَنُن، ہو مےٚ ہا کوٚڑ پنٛنِس تحریٖکَس منٛز اَکھ کامِل عالم، عٲبِدو کوٚر مےٚ تیار، اَکھ مُتقی تہٕ پرہیزگار کوٚر مےٚ تیار۔ ییٚلہِ نہٕ اَسہِ 700 ؤرِین مسجدِ ہُنٛد اِمام گوٚو تیار۔ کٔژَن ہَتَن ؤرِین؟ 700 ؤرِین۔ ہُپٲرۍ چھِ اَکھ تحریٖک، یَپٲرۍ چھِ بیٛاکھ تحریٖک، یَپٲرۍ چھِ بیٛاکھ تحریٖک۔ اِمام گوٚو نہٕ اَسہِ تیار۔ مےٚ ؤنِو دوستو، ہم کیسے کامیاب ہو سکتے ہیں؟ اَسہِ چھِ درسگاہٕکۍ مسٲیِل چھِ، یِمَن چیٖزَن چھِ أسۍ کم توجہ دِوان۔ سکوٗلی دُنیا چھِ اَسہِ الگ دُنیا، درسگاہی دُنیا چھِ اَسہِ الگ دُنیا۔ أسۍ چھِ توجہ دِوان دُنیٲوی تعلیٖم بمقابلہ کَتھ؟ درسگاہ چھِنہٕ أسۍ سۄ اہمیت دِوان، حالانکہ اَتہِ چھُ نصاب رۄبہٕ سُنٛد کلام۔ ہُہُنٛد نصاب چھُ ہُہُنٛد، سُہ چھُ ہر ؤری بدلان۔ تِمن چھُنہٕ پانس تہِ تتھ نصابس پٮ۪ٹھ اطمینان آسان۔ یتھ نصابس پرن وول چھُ واضح جنتی، مگر یُس دُنیٲوی نصاب پرن وول چھُ، یہِ چھُ بِچور پانہٕ تہِ پریشان آسان، أمِس چھِ باقٕے تہِ ناراض آسان، لیکن اس کی دنیا کچھ الگ ہے۔ امہِ قرآنِ پاک سۭتۍ گژھِ اَسہِ دُنیا تہِ مسلہٕ حل تہٕ ٲخرتُک مسلہٕ تہِ گژھِ اَسہِ حل۔ اَسہِ چھُ قرآنِ پاک پننیو مفاداتو خٲطرٕ کوٚرمُت استعمال۔ آسہِ نہ پگاہ دُکان کھولُن، ییٚلہِ أسۍ دُکان گۄڈٕنٮ۪تھ چھِ شروٗع کران، أسۍ کیٛاہ کران تَمہِ دۄہ؟ بُلٲیہون درسگاہ پٮ۪ٹھ کُس؟ مولوی جماعتن ہیوٚک، یِم قرآن پران، یِم پران ختمِ قرآن، أسۍ کرو دُکانس کیٛاہ؟ تاکہِ گرٛاکھ یِن زیادٕ زیادٕ۔ أنۍ نہ گام کیو رۄپیس 1.5 لچھس گاو، یِم چھِ اَمہِ دۄہ انان سورُے یاسیٖن پرنٲوِتھ۔ کیٛازِ؟ گاو گژھِ زنٛگ تُلٕنۍ، کیٛازِ 1.5 لچھس چھِ أنمٕژ۔ اچھا، وۄنۍ گُزریو کانٛہہ، اَمہِ دۄہ تہِ کیٛاہ چھِس أسۍ کران؟ بلکہِ چھِ أسۍ مرنہٕ برونٛٹھ تہِ اکھ کٲم کران، ییٚلہِ نہٕ اَسہِ مٲلِس زُو نیرِ، أسۍ کیٛاہ چھِ کران؟ أنۍ ہُن کیٛاہ پرنہِ؟ مطلب، زُو کڑنہٕ خٲطرٕ۔ یہِ چھُنہٕ کٕہٕنۍ ونان، تہٕ حظ أمِس پَر کیٛاہ شفا گژھٮ۪س، یہِ چھُنہٕ کٕہٕنۍ وننٕے۔ مطلب، بہٕ تہِ تھوٚکُس یِم فون بوزان بوزان، نہ حظ، مُفتی صٲب دُعا کٔرِو، کیٛاہ مٲلِس گژھِ کیٛاہ نیرُن؟ زُو۔ کٕہٕنۍ چھُنہٕ ونان، نہ حظ، أمِس کیٛاہ گژھِ حظ؟ أمِس گژھِ حظ، یہِ چھُنہٕ وننٕے کانٛہہ۔ اچھا، ییٚلہِ وۄنۍ موٗدٕے، پتہٕ چھِس کٔژمِس پٮ۪ٹھ پران عموٗماً ییٚتہِ؟ سانہِ ژوٗرمِس پٮ۪ٹھ۔ پتہٕ یُس پرن وول آسان، ییٚلہِ سُہ تہِ مَڑگُزار اژان، دُبارٕ چھُنہٕ زانٛہہ پرنس موقعہٕ یِوان۔ بہٕ چھُس پتہٕ عموٗماً اکھ لفظ استعمال کران، یہِ چھُ گوٚبُے گژھان معاشرس اندر، مگر عرض چھُس بہٕ کران۔ بہٕ چھُس لُکن پتہٕ ونان یہِ چیٖز، أسۍ نہ حظ چھِ ختمِ قرآن یِہنٛدِ جنتہٕ موٗجوٗب پران، أسۍ چھِ دپان یہِ گژھِ نہٕ زِندٕ گژھُن۔ کیٛاہ گژھُن؟ اگر یہِ زِندٕ گوٚو تہٕ أسۍ کیٛاہ کرو پراپرٹی؟ کیٛازِ یہِ آو نہٕ نوٚو شریٖک بیٚیہِ واپس۔ أسۍ چھِ دپان سورہ یاسیٖن سۭتۍ ووت یہِ مَڑگُزار، ترٛہو پارو سۭتۍ کوٚت واتہِ؟ بیٚیہِ بۄن، یہِ گژھِ نہٕ اورٕ واپس کھسُن۔ عملاً چھِ لُکھ یہِ چیٖز کران۔ اگر لُکھ ختمِ قرآن آسن ثواب خٲطرٕ پران، ثواب چھا دۄہے ضروٗرت کِنہٕ اَکے دۄہ؟ اَدٕ تیٚلہِ کیٛازِ نہٕ أسۍ برابر یہِ ہسا اَمہِ پتہٕ زانٛہہ پران؟ اَمیُک مطلب ہمیں مفادات ہے، دُکان خٲطرٕ تہٕ قرآن، گاو أنۍ تہٕ قرآن، تجارت اوٚن تہٕ، اچھا، کوٗر ؤژھ نکھٕ، أمِس کیٛاہ سۭتۍ أسۍ دِوان؟ أمۍ چھُنہٕ زندگی منٛز زانٛہہ قرآن پاک آسان پوٚرمُتُے۔ ییٚلہِ أمِس مٲلِس وَنان، "ژٕ کیٛازِ قرآن پاک دِ؟" دَپان، "یہِ گژھِ نہٕ پگہٕے واپس مےٚ یِنۍ، یہِ روزِ تَتھٮ۪ن تٲویٖز۔" کیٛاہ روزٮ۪س؟ اس قرآن کو قوم نے کبھی ہدایت کے لیے نہیں پڑھا ہے۔ ییٚمۍ اِنسانن تہِ قرآن پاک کَمہِ خٲطرٕ پوٚر؟ أمِس گوٚو دُنیاہُک مسلہٕ تہِ حل، أمِس گوٚو ٲخرتُک مسلہٕ تہِ حل۔ اَمے چھُسو تۄہہِ بہٕ عرض کران، اگر تۄہہِ درسگاہ چھُو چلان ییٚتہِ لۄکٹٮ۪ن بچن ہُنٛد، یہِ چھُنہٕ تۄہہِ کمال کران کہِ اتھ منٛز گژھن کُم تہِ پرٕنۍ، اتھ منٛز گٔژھِو تُہۍ پرٕنۍ۔ نٮ۪ماز چھو تۄہہِ فرض، ایمان چھو تۄہہِ فرض، سوالات چھو تۄہہِ ذِمہٕ۔ ہُمن نابالغن چھنہٕ وُنہِ شریعتٕچ ذِمہٕ دٲری۔ اگر تۄہہِ نٮ۪مازِ اندر گڑبڑ گوٚو، بُتھِ گژھِ سوال۔ ہُمن اگر بُتھِ نٮ۪مازِ اندر گڑبڑ گوٚو، سوال گژھِ نہٕ۔ وۄنۍ کٕمن گژھِ قرآنُک درسگاہ لگُن؟ وۄنۍ زن ونہو بہٕ تۄہہِ، تۄہہِ منٛز کُس چھُ تیار؟ اتھ کٔرِو نہٕ تُہۍ کٕہٕنۍ انشاءاللہ۔ کیٛازِ؟ اَسہِ چھِنہ پَے، اَسہِ گژھِ نہ گَرِکۍ یَلہٕ ترٛاوٕنۍ۔ ہَتہٕ حظ بہٕ چھُس نہ، مےٚ چھِ گَرٕچ ذِمہٕ دٲری۔ ہے ذمہ داری آپ کی، لیکن ساروی کھۄتہٕ بٔڑ ذِمہٕ دٲری چھِ چون جنت۔ تَمِچ فِکِر کُس کَرِ چٲنۍ؟ کوئی نہیں کر سکتا ہے۔ ییٖتِس کالَس ژٕ پٲنۍ پانَس پٮ۪ٹھ پانہٕ رحم کَرَکھ، کوئی دوسرا آپ پر رحم کرنے والا نہیں۔ سانہِ کٔشیٖرِ ہٕنٛز بانٛگ، اَکھ نۄقطہٕ کَرٕ بہٕ تۄہہِ عرض۔ أسۍ چھِنہ پننہِ بانٛگہِ نظر دِوان، تُہۍ وٕچھِو سٲنۍ کٔشیٖر چھِ کَتہِ۔ یُس اَسہِ دھوکہٕ چھُ لوٚگمُت کہِ أسۍ چھِ برونٛٹھ پٔکۍمٕتۍ، یہِ چھُ اَسہِ تکبرس منٛز برونٛٹھ کُن پٔکۍمٕتۍ، دیٖنس منٛز چھِنہٕ أسۍ برونٛٹھ پٔکۍمٕتۍ۔ یہ آپ کو غلط فہمی ہے۔ تُہۍ یہِ کتھ مٲنِو یا نہ مٲنِو، لیکن یہ غلط فہمی ہے کہ اگر تُہۍ ؤنِو أسۍ چھِ دیٖن کٮ۪ن معاملاتن منٛز برونٛٹھ کُن پٔکۍمٕتۍ۔ اَسہِ چھَنہٕ وُنہِ بانٛگ گژھان سیوٚد کینٛہہ۔ سانہِ بانٛگہِ ہٕنٛدۍ کلمات چھِ تِم، صحابہ کرامو منٛز چھُ اکھ صحابی ابو محذورہ، ابو محذورہ رضی اللہ تعالیٰ عنہ۔ یہِ اوس لۄکُٹ، ییٚلہِ یہِ کٲفِر اوس، یہِ اوس بلال حبشیَس بانگہِ لاگان۔ رٮ۪س حض اوسُس رٮ۪س تُلان۔ اَکہِ دۄہ رسول رحمت علیہ الصلوۃ والسلام اَکہِ جنگہٕ پٮ۪ٹھ واپس آے، یُتھُے اَتھ قبیٖلَس نِش وٲتۍ، یِم ٲسۍ چوٗنٛکہِ عرب قبیٖل، مدینہ پاکَس اندر چھُ مسلہٕ چلان۔ تو حضوٗرو وُچھ یہِ ابو محذورہ، دوٚپنَس، "گوٚبرا یوٗرۍ یہِ۔" یہِ شخص چھُ پانہٕ بیان کران، یہِ اوس تَمہِ ساتہٕ کٲفِر۔ دوٚپُن، "فلما وضع یدہ علی رأسی"، ییٚلہِ حضوٗرو پَنُن دستِ نبوت کَتھ پٮ۪ٹھ تھوٚو؟ "فوجدت الحرارۃ فی فؤادی وقلبی"، مےٚ باسیو دِلَس اندر کیٛاہ تام عجیٖب گوٚو مےٚ محسوٗس، کیٛاہ تام عجیٖب ٹھنڈک۔ پَتہٕ فرموو حضوٗرو، "ژٕ چھُکھ بلال حبشیَس لاگان کَتھ منٛز؟ بانگہِ منٛز۔ تَلہٕ ژٕ پَر سۄ بانگ۔ أمۍ پوٚر اللہ اکبر، اللہ اکبر پوٚرُن ژورِ لٹہِ۔ کیٛاہ پوٚرُن؟ ژورِ لٹہِ پوٚرُن۔ کیٛازِ کہِ یہوٗد تہِ غیر مسلم یِم ٲسۍ، تِم تہِ ٲسۍ خۄدایَس کُنہِ ناوٕ مانان۔ اَتھ پٮ۪ٹھ اوس نہٕ تِمن اختلاف۔ تِم ٲسۍ سمجھان اللہ اکبر چھِ مُراد کیٛاہ۔ أمۍ پوٚر زور زور تھدِ تھدِ۔ اَمہِ پتہٕ چھُ أمِس وَنُن کہِ بہٕ چھُس گوٲہی دِوان کہِ اللہ تعالیٰ ہَس بغٲر چھُنہٕ کٕہٕنۍ تہِ عبادتس لایق۔ مُشرِکن چھُنہٕ یہِ ہن پسند۔ تِم چھِ دپان خۄداے تہِ، مگر بونہِ دٮ۪ل تہِ۔ کیٛاہ؟ خۄداے تہِ، مگر پھلٲنۍ تہِ، خۄداے تہِ، پھلٲنۍ تہِ۔ تِم چھِ دپان صرف نہٕ خۄداے کینٛہہ، باقٕے تہِ۔ یہِ اوس ہُمن تِہنٛدِس عقیٖدس خلاف۔ یہِ کھوٗژ پرنس، کیٛازِ عربی چھِنہ تِم تہِ زانان۔ أمۍ پوٚر وارٕ وارٕ اشہد ان لا الہ الا اللہ دۄیہِ پھِرِ۔ حضوٗرو فرموو، "ارفع صوتک"، تھدِ پَر نَیہِ۔ أمۍ پوٚر وۄنۍ نَیہِ، اشہد ان لا الہ الا اللہ، یہِ کٔژِ لٹہِ گوٚو وۄنۍ؟ ژورِ لٹہِ۔ اَمہِ پتہٕ چھُ اصلی جنگ، سۄ گٔے حضوٗرن ہٕنٛز رسالت، یۄس نہٕ ہُمن قبوٗلٕے ٲس۔ أمۍ پوٚر یہِ وارٕ وارٕ دۄیہِ پھِرِ، اشہد ان محمدا رسول اللہ، وارٕ وارٕ پوٚرُن۔ حضوٗر فرمایہِ، "ارفع صوتک"، تھدِ پَر، تھدِ۔ أمۍ پوٚر بیٚیہِ یہِ، یہِ ہسا، یہِ کٔژِ لٹہِ گوٚو وۄنۍ؟ ہُم تہِ ژورِ لٹہِ، یِم تہِ ژورِ لٹہِ۔ اَمہِ پتہٕ پٔرٕن باقٕے بانگ۔ تاریخس منٛز چھِ یہِ کتھ واضح کہِ حضوٗرو پرنوو نہٕ پتہٕ یہِ دُبارٕ کلمہٕ۔ یِتھ کٔنۍ مُسلمان بناونہٕ خٲطرٕ أسۍ کلمہٕ چھِ پرناوان، شہادت پرناوان چھِ، یہِ آو نہٕ دُبارٕ کلمہٕ پرناونہٕ۔ أمۍ صحابین چھِ پوٗرٕ زندگی یِہوٚے بانگ پٔرمٕژ۔ پوٗرٕ زندگی۔ اسلامس چھِ ترٛےٚ مرکز، مسجد نبوی، حرام، اقصیٰ۔ یِمن منٛز ٲس سۄ ہۄ بانگ گژھان، یۄس أسۍ عموٗماً پران چھِ۔ لیکن یۄس یہِ بانگ چھِ، یہِ بانگ بنے ابو محذورس اسلامس منٛز اژنُک ذٔریعہٕ۔ یہِ روٗز أمِس اکھ تاریخی اکھ دۄہ یاد۔ أمۍ پٔر پوٗرٕ زندگی کۄس بانگ؟ لیکن دوبارہ آو نہٕ کلمہٕ پرناونہٕ۔ اس کا مطلب ان کے لیے یہی اذان ان کا ایمان ہو چکا ہے۔ سٲنِس کلمس منٛز تہِ چھِنہ یِمے زٕ چیٖز، اقرار بوحدانیت اللہ و بتصدیق الہیت اللہ، رب سٕنٛز تصدیق کرٕنۍ، تِہنٛدِس الوہیت آسنس منٛز، رب آسنس منٛز، یا پیغمبر علیہ الصلوۃ والسلام رسالت تسلیم کرٕنۍ اعتقادن تہٕ عملن۔ یِم دۄنوَے چیٖز چھِ کتھ منٛز موٗجوٗد۔ لہذا ابو محذورہ آو نہٕ نوٚو یہِ ہسا کلمہٕ پرناونہٕ۔ دوٚیِم چیٖز، ابو محذورن چھُنہٕ زانٛہہ مس کوسمُتُے۔ تٔمِس اوس زَنٮ۪ن ہٕنٛدۍ پٲٹھۍ مس زیٹھیومُت، حالانکہ حضوٗرن چھُ منع کوٚرمُت یُتھ مس تھاونس مردن۔ أمِس آو بیان کرنہٕ کیٛازِ ووٚنُن؟ دوٚپُن، میون دِل چھُنہٕ گوارٕ کران کینٛہہ، نٔیِس دُکانس منٛز پیٚیہِ سُہ مس پتھر، یتھ پٮ۪ٹھ کیٛاہ چھُ روٗدمُت؟ دستِ نبوت، یہِ چھُ مےٚ توہیٖن باسان حضوٗرن ہٕنٛز۔ امہِ موٗجوٗب چھُس نہٕ بہٕ مس کاسان، ورنہ میں بھی جانتا ہوں کہ حضوٗرن ہُنٛد قانوٗن چھُ مردس پزِ نہٕ پھیٚکیو زیادٕ زیٹھراوُن، لیکن یہاں تو مجبوری ہے، حضور کی عزت کا سوال ہے۔ یہِ چھِ بانگ۔ اچھا، ییٚلہِ کٲشُر طبقہٕ بانگ چھُ دِوان، خۄدایَس کیٛاہ چھُ سُہ کران؟ أڑۍ چھِ پَران اللہ اکبر۔ اَمیُک مطلب گوٚو خۄدایَس چھُ کوٚب گوٚمُت، العیاذ باللہ۔ کیٛاہ چھُس گوٚمُت؟ کوٚب، العیاذ باللہ۔ یہِ چھُ کُفرُک کلمہٕ۔ بیٛاکھ چھُ پَران اللہ اکبر۔ کیٛاہ خۄداے چھا پَزے بوٚڑ؟ یعنی کہِ وُنہِ تہِ چھُ شک۔ برٛونٛٹھ کُن پَکہِ۔ اشہدُ اللہ، اَتھ سۭتۍ چھِ توتہِ لُکھ رحمٕے کران۔ اَمہِ پَتہٕ چھُ اشہدُ ان محمدر رسول اللہ۔ اتھ چھِ کٲشِرۍ مُختٔلِف بٲنگۍ مُختٔلِف طریٖقو پران۔ أڑۍ چھِ پران اشہدُ انا محمد رسول اللہ، بہٕ چھُس گوٲہی دِوان، بٕے بٲنگۍ چھُس پیغمبر دو جہاں، العیاذ باللہ۔ مرزا قادیانی کوٚر نبوتُک دعویٰ پنجٲبۍ زبٲنۍ منٛز۔ کتھ منٛز؟ تمام مُسلمانو دوٚپ، یہِ گوٚو کٲفِر تہٕ مرتد تہٕ زِندیٖق۔ ووٚنُکھ نا؟ تمام مُسلمانو کوٚر اتفاق۔ سون بٲنگ چھُ مسجد منٛز پانٛژن نمازن، پانٛژن بانگن عربی پٲٹھۍ کُفر کران۔ أمِس چھِ دَپان، "تہٕ تٔجِس بانگا تٔجِس پرٕنۍ کیٛاہ؟" اگر یِژھ بانگ یہِ عرب دُنیاہس اندر پرِ، ییٚتہِ نظام اسلٲمی موٗجوٗد آسہِ، قانوٗنن تہٕ عملن، أمِس یی کلہٕ ہیٚرِ کوٚت تُلنہٕ؟ کیٛازِ؟ أمۍ کوٚر واضح دعویٰ کہِ بہٕ چھُس پیغمبر، العیاذ باللہ۔ أڑۍ چھِ پران اشہدُ انا، اَمیُک مطلب کیٛاہ گوٚو؟ بہٕ چھُس گوٲہی دِوان، أسۍ چھِ سٲری، بہٕ بٲنگۍ ہٮ۪تھ، مُقتدی ہٮ۪تھ، أسۍ چھِ سٲری کیٛاہ؟ محمد عربی علیہ الصلوۃ والسلام، العیاذ باللہ۔ یہِ چھا ایمان کِنہٕ کُفر؟ ابو محذورس بنے بانگ ایمان، سٲنۍ بانگ بنے سانہِ خٲطرٕ کیٛاہ؟ کُفر۔ یہِ چھِ تعلیٖمی زندگی۔ تِم آے، انہوں نے اپنے آپ کو بدل دیا۔ مےٚ ؤنِو تُہۍ، تِم آے فطرتاً آے تِم کٲفرن ہٕنٛدٮ۪ن گرن منٛز، لیکن ییٚلہِ درٛاے مومِن بٔنِتھ درٛاے۔ أسۍ کتہِ آے؟ سٲنۍ مٲلۍ اجداد ٲسۍ مُسلمانٕے، الحمدللہ۔ أسۍ تہِ ژایے رسمنٕے اسلامس منٛزٕے۔ لیکن نہ اسلام ہمارے پاس آیا ہے اور نہ ہم اسلام کو اپنے قریب کرنے کے لیے تیار ہیں۔ تیٚلہِ کیٛاہ چھِ أسۍ کران؟ سٲنۍ کوٗشِش کہِ دُنیٲوی تعلیٖم گژھِ اَسہِ مضبوٗط گژھٕنۍ۔ یی چھا کوٗشِش أسۍ کران؟ کبھی ہم نے کوشش کی، کٲنٛسہِ أکۍ نفرن آسہِ کوٗشِش کٔرمٕژ انتظامی تہٕ مروجہ شکلہِ اندر تہٕ مضبوٗط شکلہِ اندر، أسۍ حظ کرو تیُتھ کانٛہہ درسگاہ تیار، ییٚتہِ پزِ علماء اَسہِ نیرن، ییٚتہِ اَسہِ مسجد ہُنٛد امام تیار گژھِ، بٲنٛگۍ گژھِ اَسہِ تیار، اَسہِ گژھن تِتھۍ افرادِ کار نیرٕنۍ، یِم پگاہ جنازٕ ہیٚکن پرنٲیِتھ، یِم پگاہ ہیٚکن قبرِ ہٕنٛدۍ مسٲیل اور قبر ہیٚچھناونٕکۍ طریٖقہٕ ؤنِتھ۔ وہ تو ہمارے قوم میں کوئی تیار ہی نہیں ہے۔ بلکہ ییٚتہِ چھُ مول پننِس لۄکٹِس نیٚچوِس دپان، مسجد منٛز ییٖزِ نہٕ کینٛہہ، اور چھُ گۄناہ۔ یی چھُس نا ونان؟ ییٚلہِ یہِ قبرستان گژھِ، دَپٮ۪س، نہ، نہ، اور چھُنہٕ گژھُن۔ ہر مسئلے میں اسلام کے درمیان رکاوٹ۔ سکوٗلُک دُنیا کیٛاہ چھُ؟ موج چھَنہٕ زٕہٕنۍ نٮ۪مازِ خٲطرٕ وۄتھان، مگر صُبحن چھُ شُر پٮ۪وان کَتھ کھالُن؟ کَتھٮ۪ن چھُ آسان پرٛاران؟ ہوٗنۍ تہِ چھِ زنٛگہٕ کھٮ۪وان، مگر بَچَس کَتھ چھِ کھالان؟ مےٚ ؤنِو أکِس ماجہِ ہٕنٛز مِثال، ییٚمۍ بَچہٕ آسہِ قرآن پاک اَتھَس کٮ۪تھ تُلِتھ درسگاہ واتنومُت، پَتہٕ آسٮ۪س پرٛاران، یہِ یی وۄنۍ اورٕ۔ چھا کانٛہہ موجا یِژھ؟ مولٕے آسہِ تیٚلہِ کانٛہہ یُتھ؟ یہِ چھُ سون رویہ سانٮ۪ن اولادَن سۭتۍ۔ ان اللہ یرفع بہذا الکتاب اقواما ویضع بہ آخرین۔ فاروق اعظم فرمٲو یِہوٚے کتھ، یِہوٚے قرآنِ پاک دِیہِ اُمت کِس أکِس طبقس عزت اور باقین کرِ ذلیل تہٕ برباد۔ کیٛاہ کرِ؟ اکھ کتھا کرٕ عرض، اگر تُہُنٛد اجازت چھُ۔ مےٚ باسان تۄہہِ گوٚو گۄبیر۔ گۄبیر ما گوٚو؟ اَسہِ ٲسۍ بٕتھِ کالہِ تِم بُزرگ ونان، وٕنہِ تہِ چھِ دپان، ہر کانٛہہ کُل چھُ کَمہِ سۭتۍ یِوان پرٛزناونہٕ؟ بیٚیہِ ہن ؤنِو تُہۍ، ہر کانٛہہ کُل چھُ پننہِ، مےٚ اوس نہ، یہِ چھُ اُردو لفظ۔ ہر کانٛہہ کُل چھُ پننہِ، یہِ چھُ تُہُنٛد لفظ، بہٕ کرٕ اتھ وضاحت۔ اَسہِ چھِ زٕ مسلہٕ، دۄن چیٖزن ہٕنٛز ضروٗرت۔ اَسہِ چھُ دُنیا تہِ ضروٗرت، أسۍ ما ژھٕنو دُنیا یَلہٕ؟ دُنیا ژھٕنو نہٕ أسۍ پننہِ اَتھٕ منٛز یَلہٕ کینٛہہ، اَسہِ چھُ سُہ تہِ ضروٗرت۔ وۄنۍ دَپن علماء کَرن تقریر، نا، تُہۍ ژھٕنِو دُنیا ترٛٲوِتھ، یہِ گٔے رہبٲنیت۔ شریعت چھِ دَپان نہ، ربنا آتنا فی الدنیا حسنہ وفی الآخرۃ حسنہ وقنا عذاب۔ زٕ چیٖز مٔنٛگِو حضوٗرو، دُنیا مٔنٛگِو، سُہ تہِ مٔنٛگِو بہتر، ٲخرت مٔنٛگِو۔ اچھا، یہِ دُنیا کَتہِ میلہِ اَسہِ بہتر؟ اَسہِ چھُ وٕچھُن دُنیاہَس اندر یِم ادارٕ تہٕ انسٹیٹیوٹ بنان چھِ۔ مثلاً کانٛہہ گوٚو بٮ۪مار، أسۍ نِمہون یہِ مُفتی صٲبَس نِش کِنہٕ ڈاکٹر صٲبَس نِش؟ یہِ چھُ اَسہِ ڈاکٹر صٲبَس نِش۔ اور یہِ ڈاکٹر چھُنہٕ درسگاہ منٛز نیران، یہِ کَتہِ چھُ نیران اَسہِ؟ یہِ نیرِ سکوٗل منٛز۔ اَسہِ چھُ مسجد پاکَس تعمیٖر، اَتھ کوٗتاہ گژھِ کھجر تھزر آسُن، یُس أسۍ لینٹر ترٛاوو، تَتھ کیٛاہ گژھِ کھجر تھزر آسُن، مۄچر، یہِ کٔمِس پرٛژھو أسۍ؟ مُفتی صٲبَس پرٛژھو أسۍ زیادٕ کھۄتہٕ زیادٕ قبلہٕ وَن اَسہِ، قبلَس کۭژاہ جہت چھِ معاف تہٕ کۭژاہ چھِ قابلِ عمل، تہِ چیٖز وَن اَسہِ۔ تی کروا؟ اچھا۔ اَسہِ چھُ زٔمیٖنَس وٕچھُن نمبرات کیٛاہ چھُ۔ یہِ چھا اَسہِ مُفتی صٲبَس پرٛژھُن کِنہٕ پٹوٲرِس؟ اَمیُک مطلب، یِم اَسہِ دُنیٲوی ڈپارٹمنٹ چھِ، یِم چھِ اَسہِ دُنیٲوی ادارو سۭتی حل گژھان۔ ییٚتھٮ۪ن اَسہِ ٲخرتُک مسلہٕ چھُ یِوان، تَمہِ ساتہٕ چھُ اَسہِ پٮ۪وان رجوع کٕمَن کُن کَرُن؟ علماءن۔ یہِ چھُ بہرحال شریعت، یہِ چھُ قانوٗن، اس کو ہر کوئی مانتا ہے۔ تو یُس سانہِ کٔشیٖرِ اندر عملی دُنیا چھُ چلان، عملی، سُہ کٔرِو تُہی زیادٕ بیان، مےٚ چھَنہٕ تیٖژاہ عمر کینٛہہ تۄہہِ مُقٲبِل یِم مےٚ زِٹھۍ چھِ ییٚتھٮ۪ن۔ ییٚتہِ چھُ ہر کانٛہہ دَپان، ہَتہٕ حظ أسۍ حظ پریشان، ییٚتہِ حظ ظُلُم، ییٚتہِ حظ پریشٲنی، ییٚتہِ نہ حظ سٲنۍ حق بحال گژھان۔ مےٚ ؤنِو، یہِ کُس طبقہٕ چھُ ییٚمۍ سٲنۍ کٔشیٖرِ ہٕنٛز پوٗرٕ، یہِ ہسا پوٗرٕ مِلت، پوٗرٕ قوم کوٚر پریشان؟ یہِ کُس طبقہٕ چھُ؟ دَپ، بُتھِ آسہِ نا کانٛہہ نتہٕ کانٛہہ ییٚمۍ أسۍ پریشان آسو کٔرمٕتۍ۔ کِنہٕ ہنٛگہٕ تہٕ منٛگَے گژھو أسۍ پریشان؟ اچھا، حٲج صٲب چھُ دَپان، مےٚ گٔے 20 ؤری دوا کھٮ۪وان۔ أمۍ کٔمِس مُفتی صٲبَس پرٛژھِتھ کھیوٚو یہِ دوا؟ کٲنٛسہِ نہٕ۔ یہِ کٔمِس پرٛژھ أمۍ؟ ڈاکٹر صٲبَس۔ ییٚلہِ أمۍ 20 ؤرین دوا کھیوٚو، سارنٕے ہٕنٛز کَرٕ نہٕ بہٕ کَتھ کینٛہہ، لیکن عموٗماً یہِ لَبنہٕ چھُ یِوان، یہِ مٲنِو تُہۍ تہِ۔ عموٗماً مےٚ حظ گٔے 20 ؤری دوا کھٮ۪نہٕ، مگر بہٕ چھُس دۄہ کھۄتہٕ دۄہ بٮ۪مارٕے گژھان، مگر ٹھیٖک چھُس نہٕ گژھان۔ اچھا، وۄنۍ آو حٲجِس 20 ؤرۍ بعد ایڈرَس، ہے، فلٲنۍ جایہِ چھُ ڈاکٹر صٲب اکھ، تور یُسٕے گژھان چھُ، نظرِ سۭتۍ چھُ اِنسان کیٛاہ گژھان نٮ۪صٕب؟ یہِ کوٚت گژھِ تیٚلہِ؟ گوٚو یہِ ڈاکٹر صٲبَس نِش۔ أمۍ ووٚن ڈاکٹر صٲبَس، 20 ؤرین ہٕنٛدۍ نُسخہٕ چھُس ہاوان۔ یہِ ڈاکٹر صٲب چھُ ہمدردی آسان، یہِ چھُس دَپان، ہے، ژےٚ چھُتھ زٕ نمبر دوا آز تام کھیوٚمُت، ژےٚ کیٛاہ گوٚو؟ کیٛاہ چھُتھ کھیوٚمُت؟ کیٛاہ چھُتھ کھیوٚمُت؟ تُہۍ ؤنِو، زورٕ پَہَن ؤنِو۔ زٕ نمبر۔ اچھا، یہِ بٮ۪مار چھُس دَپان یورٕ، نہ حظ، مےٚ وَن ژٕ أمِس مُفتی صٲبُن ناو، أمِس مولوی صٲبُن ناو، أمِس عالمہٕ سُنٛد ناو، أمِس حافظہٕ سُنٛد ناو، أمِس قٲری سُنٛد ناو، ییٚمۍ یِم زٕ نمبر بَنٲومٕتۍ چھِ۔ تِہِنٛز سۄ کمپٔنی وَن مےٚ۔ نہ، مولوِیَن چھُنہٕ اِنگلِش وِنگلِش تَگان کَرُن، یِم بَناوِ پَتہٕ دَوا، یِم کَتہِ زانن تہِ ہن؟ یا چھُ ڈاکٹر صٲبنٕے زٕ نمبر دَوا بَنومُت۔ کٔمۍ بَنومُت؟ یہِ چھا پوٚز کِنہٕ نہٕ؟ بَنایہِ کُس؟ 20 ؤرین کُہُن کھیوٚمُت أمۍ دَوا؟ ڈاکٹر صٲبنٕے، سُہ تہِ کٔژ نمبر؟ زٕ نمبر۔ تو وۄنۍ دیُت أمِس 20 ؤرۍ بعد بیٚیہِ ڈاکٹرن مشورٕ، ژےٚ چھُتھ زٕ نمبر آز تام کھیوٚمُت۔ اَمیُک مطلب، یہِ بُزرگ کٔمۍ چھُ 20 ؤرین پریشان کوٚرمُت؟ تۄہہِ چھُوا کتھ مےٚ سمجھ یِوان؟ وۄنۍ پیٚیہِ أمِس 20 ؤرۍ بعد ہتھ منٛز اکھ نفرا یُس أمِس ہمدرد بنیو۔ یہِ چھُ وۄنۍ أمِس یہِ بُزرگ ونان، تہٕ ژٕ وَن تہٕ مےٚ، ژٕ تہِ چھُکھ ڈاکٹر، ژےٚ کیٛازِ دیُتُتھ مےٚ یہِ مشورٕ؟ نہ، ژےٚ وٕچھُتھ نا میٲنِس بٕتھِس پٮ۪ٹھ ریش؟ مےٚ چھُ فلٲنِس أکِس عالمس سۭتۍ تعلق، تٔمۍ چھُ مےٚ نصیحت کٔرمٕژ، عوامس سۭتۍ کٔرۍزِ نہٕ دھوکہٕ۔ یہِ چھُ عظیٖم خدمت، یُس ژٕ ڈاکٹری کران چھُکھ۔ یہِ ڈاکٹری چھُ ورثس منٛز تٔرمٕژ محمد عربی علیہ الصلوۃ والسلامن۔ تٔمۍ کٔر انسانیتس خدمت، انسانو علاوٕ جانورن خدمت، پننٮ۪ن علاوٕ وۄپرن تہٕ غٲر مسلمن کٔر تٔمۍ خدمت، مگر لُکن دیُتُن نہٕ تکلیف۔ لہذا یہِ امانت چھُ مےٚ نِش تہِ ووتمُت۔ مےٚ چھُ پنٕنۍ مرشدن ووٚنمُت، لُکن دِزِ نہٕ دھوکہٕ، اگر رۄپے کمٕے میلہِ، لیکن لوگوں کی خدمت کر۔ بچو نا ڈاکٹر؟ اچھا، ییٚلہِ وۄنۍ أمِس بُزرگس مرنُک موقعہٕ ووت، یہِ موٗد، أمۍ ترٛٲو پتھ کُن پراپرٹی، زٔمیٖن 50، 60، 3 کھٲرن منٛز۔ یہِ نوجوان کوٚت گژھِ وۄنۍ یہِ پراپرٹی تقسیٖم کرناونہٕ خٲطرٕ؟ أمِس چھُنہ وٕچھُن مےٚ کٕم نمبرات چھِ زٔمیٖنٕکۍ، مےٚ کیٛاہ چھُ، یہِ ہسا اَتھ کیٛاہ چھِ وَنان، گاسہٕ چرٲے کوٗتاہ چھُم، ٲبی کوٗتاہ چھُم، مُشترکہٕ کوٗتاہ چھُم، ہُہ کیٛاہ چھُم، یہِ کیٛاہ چھُ، یہِ کوٚت واتہِ؟ یہِ گوٚو پٹھوٲرِس۔ ہتہٕ حظ مےٚ دِ ژٕ ڈیٹ اکھ، مےٚ وَن ژٕ مےٚ کٕم کٕم کھاتہٕ چھِ، مےٚ وَن مےٚ کَپٲرۍ چھِ پراپرٹی۔ پٹھوٲرۍ عموٗماً کانٛہہ چھُ نٮ۪بر کُن۔ یہِ چھُ دَپان پگاہ حظ، پگاہ حظ، پگاہ حظ، پگاہ، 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 فیٖس، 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 فیٖس۔ اَتہِ چھِ اَکہِ کھٲرِ منٛز روزان وۄنۍ پانٛژَے ترٛکھ پَتھ کُن پراپرٹی، باقٕے کَتھ سۭتۍ چھُ خرٕچ گژھان؟ کَتھ سۭتۍ چھُ خرٕچ گژھان؟ فیٖس دی دی۔ رسول رحمت علیہ الصلوۃ والسلام دِتۍ نہٕ لُکن ہٕنٛدۍ مسلہٕ، پراپرٹی ہٕنٛدۍ مسلہٕ حل کٔرِتھ کینٛہہ۔ بہٕ چھُس دارالافتاہس منٛز کران کٲم، مےٚ چھِ وراثتٕکۍ ہزاروں مسٲیِل یِوان۔ بہٕ چھُس فتوا دِوان لیکھِتھ، مےٚ دِیِن کانٛہہ ثٲبت کٔرِتھ کہِ مےٚ آسہِ فتواہس رۄپیہِ 10 رٔچمٕژ۔ کوئی مجھے بتا سکتا ہے کہ مےٚ آسہِ تتھ منٛز رۄپے رٔٹمٕژ؟ ہزاروں مسائل ہم حل کر کے دیتے ہیں۔ اچھا، پٹھوٲری چھُ، أمِس چھُ قلمٕے ہوت تُلُن۔ ژےٚ چھُے حکوٗمت تنخواہ دِوان، دِس مسلہٕ حل کٔرِتھ۔ نہ، یِوان، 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 اَتہِ چھُ شُراہ، اَکہِ کھٲرِ منٛز کوٗتاہ روزان؟ اچھا، یہِ پٹھوٲرۍ کَتہِ درٛاو؟ یہِ آسہِ کُنہِ درسگاہ منٛز درٛامُت؟ کَتہِ درٛاو؟ ہُہ ڈاکٹر آسہِ کُنہِ درسگاہ منٛز درٛامُت؟ تُہۍ ؤنِو توتہِ، اَتھ منٛز چھُو تۄہہِ خاموش روزُن۔ مجھے بتاؤ، چھُنہ سکوٗل منٛزٕے درٛامُت؟ چھا نیران کِنہٕ نہٕ؟ اچھا، باقین چھِ تِم لورِ اَتھس کٮ۪تھ آسان دِوان أسۍ صُبحن شامن 5000۔ مےٚ ؤنۍ تو، تِم کَتہِ درٛٲمٕتۍ؟ ہاں؟ یَپٲرۍ ٲسۍ دَپان، اَسہِ حظ چھِ 5000، أسۍ حظ چھِ پریشان، اَسہِ حظ چھُ ظُلُم۔ مےٚ ؤنِو، سُہ کُس طبقہٕ چھُ یُس اَسہِ پٮ۪ٹھ ظُلُم کران چھُ؟ سُہ چھُ سُے طبقہٕ یُس کَتہِ درٛامُت؟ سکوٗلو منٛز چھُ درٛامُت۔ ییٚلہِ اَسہِ طے چھِ، پَے چھِ کہِ سون ظٲلِم کُس چھُ، أسۍ چھِ زانان تِم انسٹیوٹ، أسۍ چھِ تِم افراد زانان، لیکن تیٚلہِ تہِ چھُس بہٕ پننِس بچس برونٛٹھ کُن پکناونہٕ خٲطرٕ أتھۍ سکوٗلس سوزان۔ ییٚلہِ ژٕ وٕچھان چھُکھ ظٲلِم کَتہِ چھُ نیران، ظُلمٕچ دعوت کَتہِ چھِ یِوان دِنہٕ، ژےٚ گژھی کم از کم چانہِ عقلہِ گژھِ نہٕ ناش آسُن گوٚمُت کینٛہہ، ژےٚ گژھی آسُن سمجھ آمُت، مےٚ نہ چھُ بٕتھمہِ نسلہٕ خٲطرٕ ظٲلِم تیار کرُن۔ اگر مےٚ 5000 وَسہِ، مگر بٕتھمِس نسلس گژھن نہٕ 5000 وَسٕنۍ۔ ژٕ کیٛازِ چھُکھ نہٕ انسٹیوٹُک انتخاب کران؟ ژٕ چھُکھ تیٚلہِ تہِ پنُن بچہٕ کوٚت سوزان؟ یتھ قومس یہِ بے غٲرت قوم کُس آسہِ، یُس پننیو أچھو وٕچھِ ظُلُم تہِ گژھان، پتہٕ آسہِ بٕتھمِس قومس خٲطرٕ کیٛاہ تیار کران؟ ییٚمِس نہٕ یِژھ ویٚٹھ مثال تہِ سمجھ یی، پتہٕ ونو تتھ قومس قرآنِ پاک، پتہٕ ونو فلسفہٕ، پتہٕ ونو حکمت، پتہٕ ونو اسرار تہٕ رموز۔ یہ تو این خیال است و محال است۔ یہِ چھِ اکھ بٔڑ ہِش مثال۔ مےٚ کٔر نہٕ کٲنٛسہِ ہٕنٛز تردید کینٛہہ، لیکن علی العموم چھُس بہٕ وٕچھان۔ علی العموم چھُ سکوٗلو منٛز یۄس تہِ پیداوار درٛایہِ، تِمو کٔرۍ سٲنِس معاشرس منٛز سانہِ خٲطرٕ مسٲیِل کھڑا۔ مولوین ہیٚکِو تُہۍ اَکوے الزام یہِ دِتھ، یِم حظ چھِ تقریر کران، یِم چھِ سٲسِل رٹان۔ کیٛاہ رٹان؟ کیٛاہ ہیٚکِوکھ الزام دِتھ؟ وہ تو ان کی مجبوری ہے۔ ییٚلہِ وۄنۍ تِم 24 گھنٹہٕ تُہنٛزٕے خدمت کرن، ان کا تو مسئلہ یہ ہے، ان کو کچھ ملنا چاہیے۔ لیکن کانٛہہ ونن کہِ چون مسلہٕ دیُت تٔمۍ خراب کٔرِتھ، زٕ نمبر دوا دیُتنَے۔ اَسہِ نِش چھِ لُکھ یِوان، نہ حظ، اَسہِ حظ کوٚر یہِ تصرُف۔ اللہ گواہ، میں اس فن میں کسی درجے میں کام کرتا ہوں۔ مےٚ دِیِن کانٛہہ ثٲبت کٔرِتھ آج تک اس مسئلے میں، پتہٕ مےٚ کانٛہہ، نہ حظ، اَسہِ چھُ مفتی صٲبس رۄپیس 500۔ ایسا ہو ہی نہیں سکتا، کوئی ثابت کر سکتا ہے۔ بلکہ بہٕ چھُس یتھ جایہِ وٕنکیٚس جمعہ چھُس پرناوان، مےٚ گٔے 6 رٮ۪تھ، مےٚ ہیٚکہِ نہٕ تتِکۍ انتظامیہ ثٲبت کٔرِتھ کہِ یِمن 6 رٮ۪تن آسہِ مےٚ تتہِ کٲنٛسہِ چاے چٔمٕژ، بتہٕ کھیوٚمُت۔ میں نے کہا، نہیں، مجھے کام کرنا ہے، اَسہِ کیٛاہ یورُک مسلہٕ؟ ییٚلہِ وۄنۍ ییٖژاہ قۄربٲنی تہِ دِمو، تیٚلہِ تہِ چھِ بے عزتی اَسہِ۔ یُس ڈاکٹر فیٖسس، یہِ ہسا مُلاقاتس پونٛسہٕ، دواہس الگ پونٛسہٕ، ڈیٹس الگ پونٛسہٕ، پٹھوٲرۍ چھِ پننِس ہر ڈیٹس پنُن پونٛسہٕ بدلاوان۔ اچھا، ؤکیٖل چھُ ہر أڑِس گنٹس تقریٖرس 10، 10 ساس، 20، 20 ساس فیٖس طے کران۔ اگر مولوی دپن أڑِس گنٹس یہِ ہسا یوٗتاہ، انہِ نا علماہن مسجدن منٛز، چھُٹی کرنکھ نا؟ ہاں؟ ییٚلہِ وۄنۍ لُکھ پننیو أچھو سورُے چھُ یہِ چیٖز وٕچھان گژھان، مےٚ کیٛازِ نہٕ فِکرِ تران، یہِ مول موج کیٛازِ پننِس أمِس معصوٗم بچس أتھۍ تتھ سینٹرس واتان، ییٚتہِ یہِ ظٲلِم بنہِ پتہٕ؟ وٕچھ حظ، اتہِ چھُ اتھ تربیتس چھُ یی اثر۔ علامہ اقبال رحمتہ اللہ علیہ بنیو یوٗتاہ تھوٚد، دوٚپُن، میں مغرب کی گلیوں اور کوچوں میں پھرا۔ مےٚ اوس پننہِ جایہِ ذہنس منٛز یی، اسلٲمی ریاستس منٛز چھِنہٕ تِم چیٖز موٗجوٗد کینٛہہ، یِم مغرب چٮ۪ن گلین منٛز موٗجوٗد چھِ۔ لیکن مجھے وہاں چل کر پتہ چلا، یہ تعلیم ایک بیپار ہے۔ وہاں اسلام، وہاں ایمان انسان کا فروخت ہو جاتا ہے۔ تتہِ چھُنہٕ ایمان تہِ بچان۔ یہ ایک دھندا چل رہا ہے۔ ییٚلہِ وٕنکیٚس سٲنِس تعلیٖماتی نظامس منٛز نوجوانس، لۄکٹِس بچس چھُ یہِ چیٖز یِوان وننہٕ، وَن سا خۄداے کتہِ چھُ؟ خۄداے چھُ یی نہٕ۔ پتہٕ چھُ یہِ ماسٹر جی دپان، یہِ چھُ آسان لیکھان پٮ۪ٹھٕ من الظلمات الی النور۔ تہٕ بنووتھن لۄکُٹ بچہٕ، بنووتھن کٲفِر تہٕ ظٲلِم۔ أمِس چھُ پتہٕ برابر ییٚلہِ ڈگری در ڈگری کران، یہِ چھُ پتہٕ علماہن سۭتۍ بحث کران، نہ حظ، مےٚ دِہُن خۄداے ہٲیِتھ۔ اللہ گواہ، ممبر پہ بیٹھا ہوں، بہٕ اوسُس اَکہِ دۄہ جیٚمہِ، دیوبند پٮ۪ٹھ آوُس بہٕ، یُتھُے مےٚ فراغت گٔے، اکھ نوجوان سمکھیو مےٚ، بالکل کلین، یہِ ہسا چِٹہٕ شیو کٔرِتھ، دوٚپُن، مولوی صٲب، مےٚ اوس تۄہہِ سوال کینٛژھا کرٕنۍ۔ مےٚ دوٚپُس، وَن حظ۔ دوٚپُن، سوال چھِ تِم، ژےٚ نیرِ نہٕ تَمیُک جواب آز۔ مےٚ دوٚپُس، ہے، تیٚلہِ کَتھ چھُے ژےٚ پرٛژھُے؟ دوٚپُن، نہ، تیٚلہِ تہِ پرٛژھے۔ یہِ ؤنۍ تو، یُس چیٖز أتھۍ آسہِ نہٕ یِوان کینٛہہ، سُہ چھا مانُن کِنہٕ نہٕ؟ یُس چیٖز أتھۍ آسہِ نہٕ یِوان کینٛہہ، سُہ چھا مانُن کِنہٕ؟ مےٚ دوٚپُس، ہے، وَن، ژٕ کر پَنُن سوال مُکمل۔ دوٚپُن، میون لاجِک تہٕ کنسپٹ چھُ یہِ چیٖز کہِ یُس چیٖز أتھۍ یی نہٕ کینٛہہ، سُہ چیٖز نہ سا چھُ مانُن۔ ٹھیٖک۔ دوٚپُن، اِسلام چھُ دَپان خۄداے مٲنۍ ہُن۔ چھُنہ وَنان؟ ارے، چھُنہ عقیٖد؟ اچھا، خۄداے کٔمۍ وُچھ آز تام؟ یہِ چھُ سُہ نوجوان۔ خۄداے کٔمۍ وُچھ آز تام؟ وۄنۍ کَتہِ وَنہٕ ہا بہٕ أمِس نبیَن وُچھا، فرشتو وُچھا، ہُمو وُچھا، یِمو وُچھا؟ مےٚ دوٚپُس، اچھا، ژٕ وَن چون مسلہٕ۔ دوٚپُن، ییٚلہِ نہٕ خۄداے أتھۍ چھُ یِوانٕے، تیٚلہِ کِتھ کٲٹھۍ چھُ اِسلام دَپان خۄداے مٲنِو؟ لہذا خدا کو ماننا اور خدا کا وجود، یہ سب جھوٹ اور فلسفہ اور دھوکہ ہے۔ نہ، خیر، یہِ وَنو أسۍ استغفر اللہ، لیکن اس کی زندگی میں نے جب سنی، یُس تُہۍ کَتہِ چھِو روزان؟ دوٚپُن، بہٕ چھُس راجوری أکِس علاقَس روزان، بٔستی ہُنٛد چھُنہٕ مےٚ ناو ذہنَس منٛز کینٛہہ۔ مےٚ دوٚپُس، اچھا، تُہۍ کیٛاہ کٲم کران؟ دوٚپُن، بہٕ چھُس ایجوکیشنَس منٛز کٲم کران۔ دوٚپُن، 6 سال سے میں یہ سوال دہراتا ہوں۔ مےٚ چھُنہٕ اَتھ سوالَس کانٛہہ جواب دِوان۔ ییٚمہِ سٕے مولوی صٲبَس پرٛژھُن۔ مےٚ دوٚپُس، ہے، ژٕ چھُکھا مولوِیَن پرٛژھان کِنہٕ دارِ والٮ۪ن؟ دوٚپُن، نہ، دارِ وٲلی گٔے نا مولوی۔ کیٛاہ گٔے؟ دارِ وٲلۍ گٔے نا؟ سُہ ٲسِن پَتہٕ رَنٛدٕ چلاوان۔ مُدثر صٲب، سمجھ چھا یِوان؟ سُہ ٲسِن گٲڑۍ چلاوان، دٲر چھِس، سُہ چھُ مولوی۔ ارے بھائی، نہیں، نہیں، یہ اسلام کی علامت ہے، یہ مولویت کی علامت نہیں۔ مولویت کی پہچان الگ ہے، اسلام کی پہچان الگ ہے۔ تو دوٚپُن، بہٕ یِہوٚے مسلہٕ، مےٚ دِیِو جواب۔ مےٚ دوٚپُس، ییٚلہِ تُہۍ ایجوکیشنَس منٛز کٲم چھِو کران، تۄہہِ آسہِ تیٚلہِ تنخواہ تہِ خاصا بڑا کر؟ دوٚپُن، اہن حظ۔ مےٚ دوٚپُس، یِم تۄہہِ کلاس میٹ، یِم تۄہہِ سۭتۍ پران کران ٲسۍ، تۄہہِ لٔگۍوا سٲری؟ دوٚپُن، نہ، تِمو منٛز لٔگۍ أسۍ ترٛے نوکری، باقٕے چھِ سٲری دربٕدر۔ مےٚ ووٚن أمِس، بہٕ کرٕ اختتام، مےٚ ووٚن أمِس یہِ چیٖز، اَمیُک مطلب تِمو 15-20 نفرو منٛز چھِو تُہی ترٛےٚ عقل مند ٲسۍمٕتۍ۔ اور تِمو ترٛیٚو منٛز چھُکھ زیادٕ پَہَن ژٕے عقل مند اوسمُت۔ دوٚپُن، اِسلام چھُ منع کران، تعریٖف گژھِ نہٕ برونٛٹھ کَنہِ کَرٕنۍ۔ مےٚ دوٚپُس، نہ، بہٕ چھُسے نہٕ تعریٖف کران، میں سچائی کہہ رہا ہوں۔ ژےٚ منٛز چھِ کیٛاہ تھامَتھ خوٗبی، تیٚلے کوٚرُکھ ژٕ گورمٮ۪نٛٹَن قبوٗل۔ ہُم کیٛازِ رٔٹِن نہٕ؟ دوٚپُن، اہن حظ، یہِ چھُ پوٚز۔ مےٚ دوٚپُس، اَمیُک مطلب گوٚو ثٲبِت، ژٕ چھُکھ عقل مند؟ دوٚپُن، اہن حظ۔ مےٚ دوٚپُس، میون سوال چھُ، وۄنۍ ہیٚککھا ژٕ مےٚ پَنٕنۍ عقل ہٲیِتھ؟ ژےٚ کۭژاہ چھے؟ کِلوٗ چھُیا، پانٛزوٗ چھُیا، ترٛکھ چھُیا، کویِنٹل چھُیا، پاو چھُیا، مےٚ ہیٚککھا ہٲیِتھ؟ یہِ چھُ پۄہرَس کھنٛڈَس یِتھ کٲٹھۍ۔ دوٚپُن، نہ حظ، بہٕ کِتھ کٲٹھۍ ہٮ۪کہٕ ہٲیِتھ؟ مےٚ دوٚپُس، ژٕ چھُکھا عقل مند؟ دوٚپُن، اہن حظ۔ مےٚ دوٚپُس، تیٚلہِ ہاو عقل۔ کیٛازِ عقلہِ تہِ چھُنا وجوٗد، یہ بھی کوئی شے ہے، یہ بھی کوئی وجود ہے، ژٕ ہاو مےٚ عقل۔ دوٚپُن، نہ حظ، عقل چھِ، مگر یہِ چھَنہٕ أتھۍ یِوان۔ مےٚ دوٚپُس، ہم تو بھی یہی کہتے ہیں، اللہ ہے، پر نظر نہیں آتی۔ ژےٚ اوسُے خۄدایَس پٮ۪ٹھ سوال گوٚمُت۔ ژےٚ چھے عقل أنٛدرٕ، مگر أتھۍ چھَنہٕ سۄ آز تام کٲنٛسہِ آمٕژ۔ تیٚلہِ پَزی ژےٚ مودیَس وَنُن، بہٕ چھُس بیوقوٗف، ژےٚ چھُتھ بیوقوٗف کھوٹمُت کٕمَن سۭتۍ؟ ترٛاو پَنٕنۍ نوکری۔ دوٚپُن، 6 سال کے بعد میرا مسئلہ حل ہوا۔ اور مسلمان اوس۔ کَمہِ گرانُک اوس؟ تُہنٛدٮ۪ن گرن منٛز تہِ آسن یِتھی خبر کۭتیاہ بچہِ۔ مگر یہِ چھِ کتہِ؟ یہ مغربی دنیا کی تعلیم کا اثر ہے۔ أمِس پٔڑیٖنس مُقٲبِل چھُ سُہ ان پڑھ بُزرگ بہتر تہٕ افضل، یُس نہٕ کُنہِ سکوٗلس گوٚو، مگر ان پڑھی منٛز چھُ سُہ خۄدایس مانان۔ اس سے بہتر تو وہ ہے۔ وٕنکِچ تعلیٖمات چھِ یہِ چیٖز۔ ییٚلہِ أسۍ پنٕنۍ بچہِ اور کڑہوکھ، اتہِ یِن یِم کٲفِر بٔنِتھ، بے دیٖن بٔنِتھ۔ اور دۄہ کھۄتہٕ دۄہ بدلہِ نظام تعلیٖماتُک، اتہِ یِن نَیہِ نَیہِ کِتاب۔ اور سٲنۍ مُسلمان اُستاد پرناوِ سُہ نظام، سُہ آسہِ کُفری نظام، أمِس آسہِ پننِس پانس پٮ۪ٹھ تہِ پتہٕ شک، بہٕ چھُسا انسان کِنہٕ وانٛدُر چھُس۔ کروا انشاءاللہ کوٗشِش۔ وۄنۍ ؤنِو پزِ مسجد پاکس منٛز چھُو بِہِتھ، وۄنۍ کیٛاہ کتھا آیوٕ تۄہہِ سمجھ مےٚ؟ کِہیٖنۍ نہ حظ، اَسہِ کیٛاہ آو سمجھ؟ درسگاہ کٔرِوا تُہۍ بُزرگن ہٕنٛدِ خٲطرٕ قٲیِم؟ انشاءاللہ۔ تُہۍ ؤنِو، تُہۍ بُزرگ حضرات۔ ؤنِو، ؤنِو، توتہِ کٔرِو مسجد منٛز، کٔرِو توتہِ وعدٕ۔ کُس کُس چھُ تیار؟ بہٕ نہ حظ سوزہو نہٕ تُہۍ کینٛہہ، تۄہہِ ما باسیو یہِ ما کَرِ پَنٕنۍ جماعت کھڑا، بہٕ سوزہو نہٕ کینٛہہ۔ تُہۍ کٔرِو پانَے کھڑا، مگر کٔرِوا انشاءاللہ؟ کٔرِوا؟ ییٚلہِ بہٕ وۄنۍ بیٚیہِ کُنہِ ساتہٕ یِمہٕ انشاءاللہ، تَمہِ دۄہ وٕچھو ییٚتہِ نظام، ییٚتہِ آسن سٲری اہلِ قرآن، قرآن پاک آسہِ سارنٕے کم از کم ٹھیٖک۔ کَرٕ بہٕ کوٗشِش انشاءاللہ۔ میٛٲنۍ کَتھ ما گٔے گوٚب تۄہہِ؟ آسہِ گٔمٕژ تھوڑا۔ وۄنۍ وَنہٕ ہا تۄہہِ بہٕ ٹھنٛڈٕ آب چیٚیِو تہٕ، مگر آز چھُ حمام دَزان، چھُنہ سُہ تہِ مسلہٕ۔ کَروا انشاءاللہ کوٗشِش کَروا؟ دوستو، بس یہِ اوس مےٚ پَنُن دِلُک دود، میں نے آپ کے سامنے امانتاً عرض کیا۔ وۄنۍ چھِ تُہٕنٛز ذِمہٕ دٲری، تُہۍ رٔٹِو تہٕ بہتر، نہ رٔٹِو تہٕ تیٚلہِ تہِ باقیَن یہِ ہسا فٲیدٕ تہٕ سُہ تہِ بہتر۔ اللہ تعالیٰ کٔرِنو تۄہہِ تہِ دستگیٖری، اللہ تعالیٰ کٔرِنۍ مےٚ تہِ دستگیٖری۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. رۄبا، تُہۍ چھِو سٲنِس ظٲہرس تہٕ بٲطنس زانان تہٕ پرٛزناوان۔ رۄبا، اَسہِ چھُنہٕ کٕہٕنۍ تہِ چیٖز تۄہہِ برونٛٹھ کَنہِ واضح کَرُن۔ یا اللہ، تُہۍ چھِو ہر کانٛہہ مخفی چیٖز، ہر کانٛہہ پوشیٖدٕ چیٖز زانان بہتر تہٕ افضل طریٖقس۔ یا اللہ، أسۍ چھِ مُجرِم، أسۍ چھِ نافرمان۔ یا اللہ، أسۍ چھِ نالایق۔ یا اللہ، أسۍ چھِ لاپرواہ، لیکن أسۍ چھِ چٲنِس دربارس منٛز وٕنکیٚس آمٕتۍ یہِ چیٖز زٲنِتھ کہِ سانٮ۪ن غلطین گژھِ عفو درگُزر۔ یا اللہ، سانہِ خطا کٔرِو معاف۔ یا اللہ، سانہِ لغزش کٔرِو معاف۔ رۄبا، سانہِ کوتٲہی کٔرِو معاف۔ آز تام یِم تہِ گۄناہ آسن گٔمٕتۍ، رۄبا، تِم کٔرِو معاف۔ یِم تہِ سہو خطا آسن گٔمٕتۍ، تِم کٔرِو معاف۔ رۄبا، أسۍ بڑے وۄنۍ یتھ عمرِ اندر، مگر اَسہِ گٔے نہٕ تُہنٛز معرفت حٲصِل کینٛہہ۔ یا اللہ، پنٕنۍ معرفت کٔرِو عطا۔ یا اللہ، پنٕنۍ تعلق نسبت نوٗری کٔرِو عطا۔ حضرت رسول رحمت علیہ الصلوۃ والسلام ہُنٛد تعلق کٔرِو عطا۔ یا اللہ، اَسہِ کٔرِو تِہنٛز شریعت عطا۔ یا اللہ، تِہنٛدٮ۪ن سُنتن ہٕنٛز پیروکٲری کٔرِو عطا۔ یا اللہ، تِہُنٛد تعلق، تِہنٛز نزدیٖکی کٔرِو عطا۔ قرآنِ پاکُک نوٗر کٔرِو عطا۔ رۄبا، أسۍ چھِ سر تا پا خطاوار تہٕ قصوٗروار۔ یا اللہ، لیکن تۄہہِ چھُو معاف کرُن زیادٕ پسنٛد گژھان۔ ییٚتھٮ۪ن چھِ ریشہِ سفید بُزرگ بِہِتھ، عمر دراز بُزرگ چھِ بِہِتھ۔ اللہ، تُہۍ چھُو یِہُنٛد احترام۔ یا اللہ، تُہۍ چھُو یِمن واریاہ زیادٕ احترام کران۔ رۄبا، سانہِ خطا کٔرِو معاف۔ یا اللہ، سانہِ لغزش کٔرِو معاف۔ رۄبا، سانہِ کوتٲہی کٔرِو معاف۔ اے رۄبا، مےٚ تہِ کٔرِو ہدایت۔ آمین کرن والٮ۪ن کٔرِو ہدایت۔ یُس بٔڑ بار اکثریت نٮ۪بر چھُ گرن اندر، رۄبا، تِمن تہِ کٔرِو ہدایت۔ سانٮ۪ن ماجٮ۪ن کورٮ۪ن کٔرِو ہدایت۔ رۄبا، دیٖن چھُ دۄہ کھۄتہٕ دۄہ یتیٖم گژھان۔ رۄبا، امہِ ظُلمہٕ نِش بچٲیِو۔ رۄبا، امہِ ظُلمہٕ نِش بچٲیِو۔ رۄبا، اَسہِ چھُ دُنیا سوار گژھان۔ رۄبا، دُنیہٕکہِ محبت نِش بچٲیِو۔ اَسہِ کٔرِو دیٖنُک محبت عطا۔ اَسہِ کٔرِو دیٖنُک تعلق عطا۔ سون دُنیا تہِ بنٲیِو بہتر۔ رۄبا، سون عقبیٰ تہِ بنٲیِو بہتر۔ یِم عمر دراز چھِ، تِہنٛزن عمرن کٔرِو برکت۔ یِم نوجوان چھِ، تِہنٛزِ نوجوٲنی کٔرِو حفاظت۔ رۄبا، اکثر نوجوان چھِ وٕنکیٚس بے روزگار۔ رۄبا، ژٕ چھُکھ جانورن تہِ کھیاوان تہٕ چاوان۔ ژٕ چھُکھ تِمن جانورن کھیاوان یِم ناپاک تہٕ نجس چھِ۔ یا اللہ، یِم انسان چھِ اشرف المخلوق۔ یا اللہ، یِم چھِ چٲنۍ بندٕ، حضرت محمد عربی علیہ الصلوۃ والسلامن ہٕنٛز اُمت۔ رۄبا، یِمن نوجوانن کٔرِو حلال روزی عطا۔ یا اللہ، بہتر روزگار کٔرِہُکھ عطا۔ یِمو پوٚر لیوٚکھ، رۄبا، تِمن کٔرِو باعزت عہدٕ عطا۔ یا اللہ، باعزت قلم کاغذ کٔرِہُکھ عطا۔ یا اللہ، یُس مزوٗر طبقہٕ چھُ، تِمن کٔرِو ہدایت۔ تِہنٛزن عمرن کٔرِو حفاظت، تِہنٛدِس صحتس کٔرِو برکت، تِہنٛدٮ۪ن وسٲیلن کٔرِو برکت۔ رۄبا، اسلام کٮ۪ن مراکزن کٔرِو حفاظت، اسلام کٮ۪ن مراکزن کٔرِو حفاظت۔ رۄبا، دۄہ کھۄتہٕ دۄہ چھُ اسلامس پریشٲنی کھڑا گژھان، اسلامس چھُ دۄہ کھۄتہٕ دۄہ چیلنج برونٛٹھ کُن یِوان۔ اے رۄبا، تُہی کٔرِو اسلامس حفاظت۔ اَسہِ چھُ اتھس پٮ۪ٹھ اتھٕ تھوٚمُت گٔنڈِتھ۔ رۄبا، اَسہِ چھُ باسان، یہِ اسلام چھُنہٕ سون سرمایہِ کینٛہہ۔ اللہ، ژےٚ کٔرٕتھ ہر دورس اندر پننِس اسلامس حفاظت تہٕ رٲچھ۔ رۄبا، برونٛٹھ کُن تہِ کر اسلامس رٲچھ۔ یا اللہ، اَسہِ بناو ہِمیت وٲلۍ انسان، اَسہِ بناو باشجاع انسان، اَسہِ بناو باغیرت انسان۔ اَسہِ کر پننہِ اسلام خٲطرٕ قبوٗل۔ یا اللہ، اَسہِ کر پننہِ وتہِ خٲطرٕ قبوٗل۔ یتھ اُمتس کر دستگیری، یتھ اُمتس کر ہدایت۔ رۄبا، یتھ مسجد پاکس کر ترقی عطا۔ یہِ چھُ تعمیٖرن واریاہ زیادٕ آباد۔ رۄبا، عبادتن تہِ کرُن آباد۔ یہِ مسجد بناو ییٚمہِ بستی خٲطرٕ ہدایت، یہِ بناو ییٚمہِ بستی خٲطرٕ صدقہ جاریہ، یہِ بناو ییٚمہِ علاقہٕ خٲطرٕ نوٗرِ ایمان۔ اے رۄبا، اُمتس کر دستگیری، اُمتس کر دستگیری۔ یِم بٮ۪مار تِمن کر شفا، شفا عاجلہ دائمہ مستمرہ کرُکھ عطا۔ رۄبا، یِم گُزریمٕتۍ تِمن کر مغفرت، کروٹ کروٹ کرُکھ مغفرت، بال بال کرُکھ غریقِ رحمت۔ رۄبا، یِمن نہٕ کانٛہہ منٛگنس، رۄبا، تِمن تہِ کر مغفرت۔ یِمن تتھ کُن واریاہ وُرثا، مگر تِمن چھُنہٕ غٲرت گژھان قبرستان کُن گژھنس۔ رۄبا، تِمن تہِ کر مغفرت۔ رۄبا، اَسہِ کر توجہ عطا، اَسہِ کر مسجد ہُنٛد تعلق عطا، اَسہِ کر نمازن ہُنٛد محبت عطا، اَسہِ کر دیٖن و ایٖمانُک تعلق عطا۔ رۄبا، ژٕ چھُکھ یقیناً اَسہِ ناراض، ژےٚ چھُے ناراض گژھنُک واللہ حق۔ رۄبا، اگر اَسہِ پنُن اولاد نافرمان چھُ گژھان، أسۍ چھِ تٔمِس پرٛٮ۪تھ نام دِوان، اَسہِ لٔگۍ 60 ؤری چٲنۍ نافرمٲنی کران۔ رۄبا، یِم نافرمٲنی آسہٕ نہٕ بنی اسرائیلس منٛز زیادٕ کینٛہہ، تِمن اوس اکھ گۄناہ گژھان، تِمن ٲس ژور شکل بنان۔ رۄبا، ژٕ کوٗتاہ چھُکھ اَسہِ پٮ۪ٹھ بر فضل تہٕ بر کرم۔ 60 ؤری گٔے گۄناہ کران کران، ریش تہِ گوٚو سفید، مگر ژٕ چھُکھ فضلس پٮ۪ٹھ رۄبا۔ رۄبا، ہدایت کر عطا۔ اَسہِ چھِ تُہنٛدۍ انعامات تہٕ احسانات ان گِنت، أسۍ ہٮ۪کو نہٕ تِہُنٛد حق ادا کٔرِتھ کینٛہہ۔ رۄبا، مگر رُسوا کٔرۍزِ نہٕ کینٛہہ، ذلیل کٔرۍزِ نہٕ کینٛہہ۔ ٹٲٹھِس پیغمبر علیہ الصلوۃ والسلامس برونٛٹھ کَنہِ کٔرۍزِ نہٕ کھٔجل خار کینٛہہ۔ رۄبا، یِتھ کٔنۍ ییٚتہِ پردٕ کوٚرُتھ، برونٛٹھ کُن تہِ کٔرۍزِ پردٕ عطا۔ سانٮ۪ن کٔمین کر تلٲفی عطا۔ یۄس ایٖمانٕچ کٔمی چھِ، سۄ کٔمی کر دوٗر۔ اللهم حبب إلينا الإيمان وزينه في قلوبنا وكره إلينا الكفر والفسوق والعصيان واجعلنا من الراشدين واجعلنا من عبادك الصالحين۔ رۄبا، یِم دعا کر پننِس دربارس منٛز قبوٗل، پننہِ فضلہٕ کرمہٕ سۭتۍ کر قبوٗل، بیٚیہِ تِمن عملن ہٕنٛدۍ برکت کر قبوٗل، یِم عملہٕ سر انجام دِژ حضرت محمد عربی علیہ الصلوۃ والسلامو، تِہنٛدٮ۪ن سجدن، تِہنٛدٮ۪ن رکوع، قیام و قرات، تِہنٛز آہ و زٲری۔ بیزٲری تہٕ عاجزی، تِہُنٛد وَدُن تہٕ تِہُنٛد بِلبِلانہ رۄبا، أسۍ چھِ سُہ تُہٕنٛدِس وسیٖلَس منٛز پیش کران۔ یِہٕنٛزن عملن ہٕنٛدِ برکت کٔرِو سانہِ مسلہٕ حل۔ یَتھ اُمتس کٔرِو دستگیٖری، یَتھ اُمتس کٔرِو پنُن فضل کرم عطا۔ رۄبا، مےٚ تہِ کٔرِو ہدایت۔ رۄبا، میٛانٮ۪ن والدینن کٔرِو ہدایت، بیٚنہِ باین کٔرِو ہدایت، میٛانٮ۪ن گرِکٮ۪ن کٔرِو ہدایت، میٛانٮ۪ن بچن کٔرِو ہدایت، سانٮ۪ن اساتذن، سانٮ۪ن طلبہن کٔرِو ہدایت، پوٗرٕ اُمت مسلمس کٔرِو ہدایت، پوٗرٕ انسانیتس کٔرِو ہدایت۔ رۄبا، یہِ ووٚن اگر صحیح آو وَنہٕ، اتھ پٮ۪ٹھ دِیِو عمل کرنُک توفیق۔ اگر کانٛہہ سبقتِ لسانی یا کینٛہہ غلطی گٔے، رۄبا، سۄ کٔرِو معاف۔ وآخر دعوانا أن الحمد لله رب العالمين۔ السلام عليكم ورحمة الله۔ اگر کٲنٛسہِ کانٛہہ سوال آسہِ، مگر علمی سوال۔ الله أكبر، الله أكبر.